الحمد لله الذي لم يزل ولا يزال حيا قيوما عليما قديرا بصيرا، والصلاة والسلام على شمس الهداية واليقين، المميز بين الطيب والخبيث المهين، وعلى آله الطيبين الطاهرين، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الف لام میم، ذلك الكتاب لا ريب فيه، هدى للمتقين، الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. صدق الله العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله، وإقامة الصلاة وإيتاء الزكاة وصوم رمضان والحج من استطاع إليه سبيلا، أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد كما باركت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. اللهم اغفر لنا وارحمنا وتب علينا إنك أنت التواب الرحيم. واجعل من أمتنا أمة محمد صلى الله تعالى عليه وسلم التي لا ذلة له ولا خسران له ولا خاب له في الدنيا ولا في الآخرة. ربنا تقبل منا إنك أنت السميع العليم. جس دور پہ نازاں تھی دنیا، اب ہم وہ زمانہ بھول گئے۔ جس دور پہ نازاں تھی دنیا، اب ہم وہ زمانہ بھول گئے۔ اوروں کو جگانا یاد رہا، خود ہوش میں آنا بھول گئے۔ منہ دیکھ لیا آئینے میں، پر داغ نہ دیکھا سینے میں۔ منہ دیکھ لیا آئینے میں، پر داغ نہ دیکھا سینے میں۔ دل ایسا لگایا جینے میں، مرنے کو مسلماں بھول گئے۔ اذاں تو اب بھی ہوتی ہے مسجد کی فضا میں اے انور۔ اذاں تو اب بھی ہوتی ہے مسجد کی فضا میں اے انور۔ جس ضرب سے دل ہل جاتے تھے، وہ ضرب لگانا بھول گئے۔ اقبال بڑا اپدیشک ہے، من باتوں میں موہ لیتا ہے۔ اقبال بڑا اپدیشک ہے، من باتوں میں موہ لیتا ہے۔ گفتار کا غازی بن تو گیا، کردار کا غازی بن نہ سکا۔ شور ہے ہو گئے دنیا سے مسلمان نابود۔ شور ہے ہو گئے دنیا سے مسلمان نابود۔ ہم یہ کہتے تھے کہ تھے دنیا میں کہیں مسلمان موجود۔ وضع میں تم ہو نصاریٰ اور تمدن میں ہو ہنود۔ وضع میں تم ہو نصاریٰ اور تمدن میں ہو ہنود۔ یہ مسلمان بھی ہے جنہیں دیکھ کر شرمائیں یہود۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو۔ تم سبھی کچھ ہو، بتاؤ مسلمان بھی ہو؟ وأحسن منك لم تر قط عيني، وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء، بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله۔ معزز و مکرم امام مسجد ہذا اور میانیو عزیز بزرگو اور میانیو عزیز دوستو، بہٕ کرٕ نہٕ کانٛہہ نٔو کانٛہہ کتھ عرض کینٛہہ کہِ یۄس نہٕ تۄہہِ بوٗزمٕژ آسہِ۔ دیٖن چھُ سُہ اکھ سلسلہٕ، اتھ منٛز نہ چھُ اکھ لفظ کم کرُن برداشت، نہ چھُ اکھ لفظ بڑاوُن برداشت۔ یہِ پتہٕ پٮ۪ٹھ بیان آو کرنہٕ، انشاء اللہ بہٕ کرٕ کوٗشش، یا تہٕ آسہِ قرآنِ پاکُک مضموٗن تُہنٛدِس خدمتس اندر، یا تہٕ آسہِ رسول رحمت صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدۍ مبارک فرامین، یا تہِ آسہِ حضرات صحابہ کرام رضی اللہ عنہم اجمعینن ہٕنٛز تعلیٖمات، یا تہِ آسہِ اہلِ حقن ہٕنٛز دعوت۔ مشکات چھِ اکھ مشہوٗر و معروٗف حدیثٕچ کِتاب، اتھ چھِ ونان أسۍ مشکات المصابیح۔ تتھ چھُ دوٚیِم حدیث پاک، تتھ چھِ أسۍ ونان علماہن ہٕنٛز زبٲنۍ اندر حدیث جبرائیل۔ اتھ کیٛاہ چھُ پس منظر؟ صحابہ کرام رضی اللہ عنہم اجمعینن ٲس دِلس تڑپ کہِ أسۍ پرٛژھہاو سوال در خدمت اقدس محمد عربی علیہ الصلوۃ۔ زبردست تڑپ ٲسٕکھ آسان کہِ أسۍ پرٛژھہاو۔ مگر ہپٲرۍ اوسُکھ ییٚمہِ چیٖزُک تہِ اندیش کہِ اگر أسۍ سوال پرٛژھ، خبر یہِ ما گژھِ دربارس اندر بے ادبی کہِ اللہ تعالیٰ سُنٛد عتاب ما یی اَسہِ پٮ۪ٹھ۔ ضروٗرت تہِ ٲسٕکھ، مگر ڈر تہِ اوسُکھ۔ یُس دِلی تمنا تہٕ ارادٕ اوس، اللہ پاکس آو صحابہ کرامن ہٕنٛز یہِ تمنا اور تڑپ زبردست پسند۔ اللہ رب العزت سوٗز سید الملائکہ، ملکن ہُنٛد سردار حضرت جبرائیل علیہ الصلوۃ والسلام بشکل انسان۔ اکہِ پھِرِ چھُ بِہِتھ رسول رحمت علیہ الصلوۃ والسلام تہٕ صحابہ کرام چھِ أنٛدۍ أنٛدۍ بِہِتھ۔ اورٕ آو اچانک اکھ شخصا۔ صحابہ چھُ بیان کران، "اذ طلع علینا رجل شدید الثیاب وسواد الشعر لا یعرفہ منا احد ولا یری علیہ اثر السفر۔" اچانک آو اکھ شخص، مگر أمِس اوس زیبِ تن لباس سفید، حد کھۄتہٕ زیادٕ سفید۔ لا یعرفہ منا احد، اسہِ منٛز اوس نہٕ أمِس زانان تہِ کٕہٕنۍ۔ امیُک مطلب مدینہ پاکُک تہِ اوس نہٕ یہِ۔ ییٚلہِ ما آسہِ مسافر، ولا یعرفہ منا احد ولا یری علیہ سفر، سفرٕچ تہِ اوس نہٕ أمِس اندر علامتہ کانٛہہ أتھۍ یِوان۔ سفید پلو، بیٚیہِ اگر یہِ سفرٕ پٮ۪ٹھ آمُت آسہِ، یقیناً آسہِ لژھ کھٔژمٕژ۔ صحابہ چھِ بیان کران، نہ ٲسۍ سفرٕکۍ کینٛہہ آثار أتھۍ، پنُن تہِ چھُنہٕ کینٛہہ کہِ أسۍ زانہون یہِ کُس چھُ۔ حضور علیہ الصلوۃ والسلامن ہٕنٛدِ وصالہٕ برونٛٹھ 60 دۄہ چھُ حضور اکہِ دۄہ فاروق اعظمس بُلاوان، "اے فاروق، تۄہہِ چھوا پَے سُہ شخصا کُس اوس، ییٚمۍ تِم سوال کٔرۍ مےٚ؟" فرمووُکھ، "نہ حض، اَسہِ چھَنہٕ پَے کینٛہہ۔" فرمووُکھ، "سُہ اوس جبرائیل علیہ الصلوۃ والسلام سوٗزمُت پروردگارن، تاکہِ تۄہہِ برونٛٹھ کِنۍ گژھن دیٖنٕکۍ کینٛہہ بُنیٲدی مسٲیِل حل۔ کیٛازِکہِ یۄس تۄہہِ دِلس منٛز تمنا ٲسوٕ کہِ أسۍ پرٛژھہاو کینٛہہ بُنیٲدی سوالات، مگر سۭتۍ اوسوٕ تۄہہِ یہِ تہِ چیٖز ذہنس اندر کہِ اگر پرٛژھ، یہِ ما گژھِ بے ادبی۔ اللہ تعالیٰ ہس آیہِ تُہنٛدِ دِلٕچ یہِ ادا پسند۔" جبرائیل علیہ الصلوۃ والسلام اوٚن تشریف اور اتھ موقعس اندر چھِ جبرائیل ژور سوال کران۔ گۄڈنیُک سوال کوٚرُکھ، "یا محمد اخبرنی عن الایمان"، اے محمد صلی اللہ علیہ، یہِ فرموو جبرائیلن، محمد، اسہِ چھُ پرُن صلی اللہ علیہ وسلم، مےٚ ؤنِو حض ایمانس متعلق، یہِ ایمان کیٛاہ چھُ؟ گۄڈنیُک سوال۔ دوٚیِم، اخبرنی عن الاسلام، مےٚ ؤنِو کہِ اسلام کیٛاہ چھُ؟ زٕ سوال۔ ترٛیٚیِم، اخبرنی عن الاحسان، مےٚ ؤنِو احسان کیٛاہ چیٖز چھُ؟ یِتھ کٲٹھۍ قرآنِ پاکس اندر متن چھُ سورہ فاتحہ، اتھ چھِ ستھ آیتہٕ۔ اتھ کٔژ آیتہٕ چھِ؟ اور قرآنِ پاکس کٔژ منزلہٕ چھِ؟ ستھ۔ یِم ستھ منزلہٕ چھِ ستن آیتن ہٕنٛز وضاحت۔ ستھ منزلہٕ چھِ ستن آیتن ہٕنٛز۔ یِتھے کٲٹھۍ یِم احادیث چھِ، احادیثن متعلق چھُ اکھ قول آمُت کہِ احادیثن ہٕنٛز گِنتی چھِ 50,000، یتھ أسۍ ٹیکسٹ چھِ ونان، متن۔ یِم تمام احادیث یتھ اندر حضورو پوٗرٕ شریعت تفصیلاً بیان کٔر، سُہ پوٗرٕ شریعت چھِ اجمال کِس درجس منٛز یتھ حدیثس اندر موٗجوٗد۔ شریعتس اندر چھِ ترٛےٚ عنوان، یا تہٕ چھُ ایمانُک شعبہٕ، یا تہٕ چھُ اعمالن ہُنٛد شعبہٕ، یا تہٕ چھُ دِل تزکیہ نفسُک شعبہٕ۔ یِمے ترٛےٚ شعبہٕ چھِ پوٗرٕ اسلامس منٛز تفصیلاً آمٕتۍ بیان کرنہٕ۔ اور یِمے ترٛےٚ سوال پرٛژھۍ کٔمۍ؟ جبرائیل علیہ الصلوۃ والسلام۔ اتھ حدیثس چھُ علماءن ہٕنٛز زبٲنۍ اندر ونان ام الاحادیث۔ یِتھ کٲٹھۍ سورہ فاتحس ونان چھُ ام القرآن، قرآن پاکٕچ موج، یِتھے کٲٹھۍ چھِ یتھ حدیثس ونان ام الاحادیث، تمام حدیثن ہٕنٛز موج۔ یِتھ کٲٹھۍ ہۄتھ منٛز پوٗرٕ شریعت اجمالاً چھِ، تِتھے کٲٹھۍ چھِ یتھ منٛز پوٗرٕ شریعت اجمالاً۔ ترٛٮ۪ن سوالن آو جواب دِنہٕ، بہٕ کرٕ نہٕ تَمِچ وضاحت کینٛہہ، یہِ زیٹھِ مسلہٕ۔ ژوٗرِم سوال کوٚر حضرت جبرائیل علیہ الصلوۃ والسلام سوال، "متى الساعة؟" اے محمد، مےٚ ؤنِو قیامت کر یی؟ اتھ دیُت جواب رسول رحمت علیہ الصلوۃ والسلام، "ما المسؤول عنها بأعلم من السائل۔" یوٗتاہ ژےٚ چھُے تتھ بارس منٛز علم، تیُتُے چھُ مےٚ۔ ژٕ وَن، اے جبرائیل، ژےٚ چھیا پَے قیامت کر یی؟ جبرائیلو فرموو کہِ نہ، مےٚ چھُنہٕ قیامتُک علم۔ یہِ علم چھُ رۄب سُنٛد خاص علم۔ اللہ تعالیٰ ہن کوٚر نہٕ قیامتُک علم، تٲریٖخ، ؤری، سُہ پٔہر کیُتھ کیٛاہ آسہِ، سُہ آو نہٕ مخلوٗقس پٮ۪ٹھ ظٲہِر کرنہٕ کینٛہہ۔ لہذا مےٚ چھُنہٕ اتھ بارس منٛز علم کینٛہہ۔ البتہ بہٕ ونہٕ تۄہہِ یہِ چیٖز کہِ قیامت یِنہٕ برونٛٹھ سپدن کینٛہہ علامات تہٕ کینٛہہ نِشٲنی سپدن۔ ییٚلہِ تِم علامات تہٕ نِشٲنی سپدن، یہ اس بات کی واضح دلیل ہے کہ قیامت چھِ نزدیٖک، قیامت چھِ نزدیٖک۔ اَکہِ دۄہ آو صحابی اکھ، تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ؤنِو، متى الساعة، قیامت کر چھُ؟ حضوٗرن فرموو، ژےٚ کیٛاہ چھَتھ قیامتٕچ تیٲری کٔرمٕژ؟ ژےٚ کیٛاہ چھَتھ قیامتہٕ خٲطرٕ تیٲری؟ قیامت چھِ تَمہِ ساتہٕ، اذا وسد الامر الی غیر اہلہ فانتظر الساعة، ییٚلہِ ذمہٕ دٲری غٲر ذمہٕ دارس یی پُشراونہٕ۔ ییٚلہِ ذمہٕ دٲری غٲر ذمہٕ دارس یی پُشراونہٕ، ژٕ کٔرۍزِ قیامتس انتظار۔ گٲڑۍ چلایہِ سُہ، ییٚمۍ ڈرایونگ آسہِ ہیٚچھمٕژ، ییٚمِس سینٹرس اندر کانٛہہ اُستاد آسہِ روٗدمُت، تٔمۍ آسہِ سُہ ہیٚچھنومُت، کتٮ۪ن چھُ ایکسیلیٹر ہاوُن، کتٮ۪ن چھُ انڈیکیٹر دٔچھُن ہاوُن، کتٮ۪ن چھُ کھووُر ہاوُن، کتٮ۪ن چھُ یہِ ہسا ریس کم ہاوٕنۍ، کتٮ۪ن چھُ زیادٕ ہاوٕنۍ۔ ییٚمۍ کٲنٛسہِ اُستاد سٕنٛدِس تربیتس منٛز روٗزمُت ڈرایونگ آسہِ ہیٚچھمٕژ، اُمید چھِ ییٚلہِ گاڑِ کھسہِ، یِہنٛدِ ذٔریعہٕ گژھِ نہٕ کٲنٛسہِ تہِ نۄقصان۔ یُس نااہل تہٕ نالایق اوس، تٔمۍ کٔر ضد گرس اندر، بہٕ چلاوٕ گٲڑۍ۔ أمۍ کوٚر اِرادٕ تُرکِستان واتنس۔ یہِ واتہِ تُرکِستان کِنہٕ قبرستان؟ یہِ واتہِ قبرستان۔ کیٛازِ؟ یہِ چھُ نااہل۔ حضوٗرو فرموو، اذا وسد الامر الی غیر اہلہ فانتظر الساعة۔ ییٚلہِ ذمہٕ دٲری غٲر ذمہٕ دارن یی پُشراونہٕ، زانٕنۍ گژھِ قیامت وٲژ۔ یِمن علاماتن اندر کٔر اکھ علامت بیان رسول رحمت علیہ الصلوۃ والسلام۔ فرمووُکھ، میٲنِس اُمتس واتہِ اکھ زمانہٕ سُہ، ییٚلہِ میانہِ اُمتُک ہر کانٛہہ انسان امیر آسہِ۔ یوٗتاہ آسہِ امیر کہِ امیرس ییٚمہِ ساتہٕ زکوٰۃ آسہِ کڑُن، تٔمِس پیٚیہِ مشرق پٮ۪ٹھ مغرب گژھُن، مغرب پٮ۪ٹھ شمال گژھُن، شمال پٮ۪ٹھ جنوب گژھُن، مگر کانٛہہ آسہِ نہٕ زکوٰۃ رٹنس لایق۔ یہِ اُمت گژھِ ییٖژاہ امیر دُنیٲوی اعتبار، مگر دیٖنہٕ اعتبار کۭژاہ غریٖب گژھِ؟ دیٖنہٕ اعتبار گژھِ یہِ اُمت ییٖژاہ زوالٕچ شِکار کہِ یِم میٲنۍ گرٕ آسن بیت اللہ، یِم ہدایتٕکۍ مرکز آسہِ ہن، یِم ایٖمانٕکۍ مرکز آسہِ ہن، ییٚتہِ أکِس اِنسانس غٲفلس دِلُک سکوٗن آسہِ حٲصِل گژھان، یِم میٲنۍ مرکز آسن ایٖمان نِش تہٕ ہدایتہٕ نِش بالکل خٲلی۔ دُنیٲیی ترقی آسہِ ییٖژاہ اور ایٖمٲنی تنزل آسہِ یوٗتاہ۔ یہ جانو اس بات کی واضح دلیل ہے کہ وۄنۍ چھَنہٕ قیامت تۄہہِ نِش دوٗر، اب کبھی بھی اللہ کی پکڑ آ سکتی ہے۔ اور ییٚمہِ ساتہٕ یہِ مضموٗن بیان کوٚر محمد عربی علیہ الصلوۃ والسلام، میانیو عزیز دوستو، چشمانِ نبوتن اوس اوش وسان۔ یِم ٲسۍ تِم صحابہ کرام رضی اللہ عنہم اجمعین، تِم چھِ بیان کران، سانہِ زندگی منٛز اوس سانہِ خٲطرٕ ساروی کھۄتہٕ زیادٕ تَمہِ ساتہٕ قیامت برپا گژھان، اگر کٲنٛسہِ شخصس خدا نخواستہ نماز ٲس ترک گژھان۔ ارادے سے نہیں، اگر کُنہِ ساتہٕ حالات ٲسۍ بنان، کُنہِ ساتہٕ ٲسۍ بُتھِ تیُتھ چیلنج یِوان کہِ أسۍ ہیٚکۍ نہٕ کُنہِ ساتہٕ وقتس پٮ۪ٹھ نماز پٔرِتھ، یہ ہمارے لیے قیامت سے بڑھ کر یہ مسئلہ ہوا کرتا تھا۔ لیکن آج امت کی ایک بہت بڑی اکثریت، یِمن نہٕ نمازِ ہٕنٛدۍ ناو تہِ چھُ پَے کہِ نمازِ کُس ناو چھُ حضور علیہ الصلوۃ والسلام دیُتمُت۔ میرے دوستو، اس دین کے لیے، اس ایمان کے لیے، اس شریعت کے لیے، اس کے تقدس کے لیے اللہ کے رسول علیہ الصلوۃ والسلام نے در در کی ٹھوکریں کھائی ہیں۔ نتہٕ ٲس تِہنٛدِس حُسنس کُنہِ چیٖزٕچ کمی؟ امارت عرب، یِمن تَمہِ ساتہٕ پننِس سلطنتس پٮ۪ٹھ اکھ فخر اوس، وہ کہتے تھے، "وانا من العرب"، ہم ہی لوگ زبان رکھنے والے ہیں۔ باقی یُس تہِ پوٗرٕ دُنیا، باقی دُنیاہس ٲسۍ تِم عجم ونان، گوٗنگے، گوٗنگے، ان پڑھ، ان پڑھ۔ عربٕکٮ۪ن اوس نہٕ کانٛہہ ٹارے کھسان۔ لیکن ییٚمہِ ساتہٕ رسول رحمت علیہ الصلوۃ والسلام تتھ سرزمین پٮ۪ٹھ تشریف اوٚن، کتنا بلبلائے اور کتنا سسکے اور کتنا تڑپے اللہ کے دربار کے سامنے۔ یہِ اُمت گژھِ نہٕ تبٲہی اندر پیٚنۍ۔ اور ساروی کھۄتہٕ بوٚڑ بار مسلہٕ، ییٚمہِ چیٖزُک پیغام بیان کوٚر رسول رحمت علیہ الصلوۃ والسلام، میرے دوستو، یہ وہی عمل ہے جس کو ہم نماز کہتے ہیں۔ اور یُس ٲخری تقریر کوٚر محمد عربی علیہ الصلوۃ والسلام، صحابہ چھِ بیان کران، تقریر ٲس عجیب و غریب۔ تقریر کوٚر تمہِ طریٖقہٕ محمد عربی علیہ الصلوۃ والسلام کہِ صحابہ کرامن ہٕنٛدۍ چشمانِ مبارک اوٚشہِ سۭتۍ بٔرِتھ۔ اَسہِ کوٚر پنٕنۍ جایہِ محسوٗس، شاید چھِ یہِ تقریٖرُک اکھ ٲخری وقت، اَمہِ پتہٕ گژھِ نہٕ اَسہِ تہٕ یِمن درمیان وۄنۍ ملاقات۔ ییٚمہِ ساتہٕ أمِس مرن وٲلِس مرُن چھُ آسان، یہِ یِم کتھٕ ییٚمہِ ساتہٕ بیان چھُ کران، وہ دل کی بات ہوتی ہے۔ اور پیغمبر صٲبن ہُنٛد ابتدا، انتہا، درمیان، جلوت، خلوت، نشست، برخاست، یہِ چھُ سورُے پوٚز۔ اتھ چھُنہٕ نیٚبرِم أنٛدرِم فرق، جیسے اندر کی بات ہے ویسے باہر کی بات ہے۔ لیکن اتھ موقعس اندر کوٚر نبی پاک علیہ الصلوۃ والسلامو اکھ زیوٗٹھ تقریر۔ صحابہ چھِ بیان کران، بس نماز آس منٛزس یِوان یتھ منٛز تقریر بند اوس گژھان، نماز سلام پھِر تہٕ بیٚیہِ تقریر، سلام پھِر تہٕ بیٚیہِ۔ تتھ منٛز یۄس اکھ بنیٲدی کتھ عرض کٔر نبی پاک علیہ الصلوۃ، فرمووُکھ، الصلاۃ الصلاۃ وما ملکت ایمانکم، او میانہِ اُمتیو، دۄن چیٖزن کٔرۍزیو تُہۍ رٲچھ۔ اکھ گوٚو حق اللہ، بیٛاکھ گوٚو حق الخلق۔ حق اللہس منٛز چھُ گۄڈٕنیُک حق نماز۔ یہِ نماز کٔرۍزیو نہٕ ضایع، اتھ سۭتۍ کٔرۍزیو نہٕ بے وفٲیی تہٕ جفا کشی کینٛہہ۔ اگر تُہۍ یژھان ٲسِو سون پیغمبر روضہ رسولس اندر گژھِ تِمن سانہِ طرفہٕ سکوٗن حٲصِل گژھُن، میری آنکھوں کی ٹھنڈک، اگر میری بینائی کو برقرار رکھنا چاہتے ہو، تیٚلہِ گٔژھِو میانہِ اُمتیو رٲژ ہٕنٛدٮ۪ن تِمن پہرن کھڑا، ییٚمہِ ساتہٕ نہٕ رۄبس بغٲر تُہۍ وٕچھان آسہِ۔ اس وقت اللہ کے در پہ آ جاؤ، تُہنٛز یہِ نماز چھِ میٲنِس قلبِ اطہرس سکوٗن واتناوان۔ میں کون سا درد دل آپ لوگوں کو سناؤں؟ روایتن اندر چھُ آمُت، برٛٮ۪سوارِ شبس اندر یا بٹوارِ یا ژٔنٛدٕروارِ شبس اندر چھُ اُمت چہِ عملہٕ یِوان حضوٗرن ہٕنٛدِس روضہ پاکس پٮ۪ٹھ پیش کرنہٕ۔ اور فرشتہٕ چھُ واتناوان یِمن ذمہٕ دٲری رۄبن تھٲومٕژ۔ وٕچھِو وَنہٕ پٔکۍ مُسلمان کیٛاہ کرن۔ دن کے اجالے اور رات کے سناٹے کے اندر ان کا کیا عمل رہتا ہے؟ یِہنٛز عملہٕ واتنٲیِو کوٚت؟ روضہ رسولس پٮ۪ٹھ۔ اور نبی پاک علیہ الصلوۃ والسلام فرمو پننہِ زندگی اندر، اگر تُہنٛز عملہٕ آسن خٲر چہِ عملہٕ، روضے کے اندر مےٚ واتہِ سکوٗن اور میں آپ کے لیے دعا کروں گا، میں آپ کے لیے۔ لیکن تُہنٛز عمل گژھِ نہٕ مےٚ تام واتٕنۍ یہِ چیٖز زٲنِتھ کہِ چانہِ اُمتُک فلٲنۍ نوجوان چھُ وٕنکیٚس شراب چٮ۪وان اور وہ اس گناہ کے اندر مبتلا ہے۔ حضور فرمو، تمہِ ساتہٕ چھُ میٲنِس قلبِ اطہرس تکلیف گژھان۔ اگر غیر لوگوں نے حضور کو تکلیف پہنچائی ہے، آج یہ تکلیف مسلمان بھی پہنچا رہا ہے۔ اسہِ کوٗتاہ چھُ غٲرت گژھان کہِ أسۍ کرہون پنُن مول موج برونٛٹھ کَنہِ ناراض۔ ییٚمِس پوٚز محبت اولادس مٲلِس ماجہِ ہُنٛد آسہِ، شاید یہ بچہ اپنے آپ کے ساتھ ظلم کر سکتا ہے، مگر مٲلِس ماجہِ ہٕنٛز ناراضگی کرِ نہٕ برداشت۔ ارے دنیا کا ماں باپ ہے۔ اکھ وقت چھُ واتان، چون مول موج چھُ ژےٚ پرٛٮ۪تھ اکھ نام دِوان، ژےٚ تہٕ أمِس درمیان چھُ دُنیٲوی رشتہٕ ختم گژھان، لیکن ایک ہستی ہے محمد رسول اللہ، ییٚمۍ نہٕ یہِ اُمت زانٛہہ تہِ مٔشرو۔ اپنے آپ کو بھلا بیٹھے، پنٕنۍ حقوٗق گٔے تِہنٛدۍ مُتاثر، کھٮ۪ن چٮ۪نٕکۍ معاملات گٔے مُتاثر، گھر کا رہن سہن گوٚو مُتاثر، لیکن اس امت کی باگ ڈور کو کبھی ہاتھ سے نہیں چھوڑا۔ ییٚلہِ تشریف اوٚنُکھ یتھ کائناتس اندر، حضرت اماں آمنہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، میں نے دنیا کے ہزارہا بچوں کو دیکھا، بچہ چھُ زٮ۪وان، تٔمِس چھِ گندگی بدنس پٮ۪ٹھ آسان، لیکن میرا لاڈلا خلاصہ کائنات محمد عربی علیہ الصلوۃ، ماجہِ تہِ ٲس نہٕ پَے کہِ بُتھمِس زمانس اندر کیٛاہ چھُ أمِس بنُن۔ دوٚپُن، ییٚمہِ ساتہٕ یہِ بچہٕ زاو، تھنہٕ پیوٚو، أمِس وٕچھ نہٕ مےٚ بدنس اندر ناپٲکی، کیسے ہو سکتی ہے؟ یہِ چھُ سُہ شخص یُس کائناتس اندر گندگی مٹاونہٕ خٲطرٕ آو، ان کے بدن پہ بھلا گندگی کیسے ہو سکتی ہے؟ بلکہ چھُ محدثین بیان کران، صحابہ بیان کران، اَسہِ چھُ زندگی اندر 230 ؤرین اندر وٕچھمُت، مٔچھ آیہِ پتہٕ بیٖٹھ ردائے نبوتس۔ ہم نے کبھی نہیں دیکھا۔ مٔچھ آیہِ پتہٕ بیٖٹھ جسمِ اطہرس۔ نہ، نہ، ہم نے کبھی نہیں دیکھا۔ بلکہ اماں عائشہ رضی اللہ عنہا چھُ بیان کران، شمائل ترمذیس اندر چھِ روایت، اکہِ دۄہ نیوٗ تشریف رسول رحمت علیہ الصلوۃ والسلام بیت الخلا۔ یہِ چھُ پردُک مسلہٕ۔ یہِ پردُک مسلہٕ ونہٕ ہا بہٕ اُمتس۔ نیٚبرِم نفر ونہِ نہٕ أنٛدرِم کتھ نٮ۪بر۔ أنٛدرِم نفر چھُ اماں عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ دوٚپُن، بہٕ وٕچھٕ ہا حضورے قضائے حاجت کرنہِ گٔے، یِم ما سٲنۍ پٲٹھی قضائے حاجت کرن؟ حضرت اماں چھِ بیان کران، یُتھُے نبی پاک علیہ الصلوۃ والسلام تشریف نیوٗ بیت الخلا، پتہٕ درٛاے تورٕ۔ فلما دخلت فیہ، مےٚ نیوٗ بیت الخلا تشریف، مےٚ ووٚن، بہٕ وٕچھٕ اتہِ کیٛاہ منظرا آسہِ سپدیومُت۔ فما وجدت فیہا الا ریحا او مسکا۔ ییٚلہِ بہٕ بیت الخلا ژایس، تتہِ وٕچھ مےٚ مُشکِنۍ عنبر وٕچھ مےٚ تتہِ۔ کتہِ؟ بیت الخلا۔ ارے پیغمبر ہمارے یہ، یِہُنٛد قضائے حاجت، قضائے حاجت۔ أسۍ چھِ بیت الخلا گژھان، أسۍ چھِنہٕ پانہٕ ہٮ۪کان تتہِ برداشت کٔرِتھ کینٛہہ، حالانکہ سٲنسٕے بدنس منٛز چھُ سۄ ناپٲکی موٗجوٗد آسان۔ لیکن یُس پیغمبر یتھ اُمتس اللہ پاکن عطا کوٚر، أمِس پیغمبرس متعلق چھُ اہل سنتُک عقیٖدٕ، یُس یِم قضاء حاجت کران ٲسۍ، تتھ پیشاب تہٕ گندگی ونُن چھُ ناجٲیز۔ کیازِ کہِ نبی سُنٛد مٹیریل چھُ آسان جنت الفردوسٕچ میٚژ، اتھ چھنہٕ گندگی کھسان کران۔ وہاں جو کچھ بھی نکلتا ہے وہ امت کے لیے خیر ہوتا ہے۔ ییٚمِس نوجوانس یُس پیغمبر میلیو، یہِ نوجوان چھا وُتہِ وتہِ پریشان کہِ ہے بہٕ کوٚت گژھٕ؟ أمِس نوجوانس کیازِ چھُنہٕ لباس وُنہِ موافق گژھان محمد عربی علیہ الصلوۃ والسلام؟ یِہُنٛد وضع قطع کیازِ چھُنہٕ موافق گژھان پیغمبر صٲبس ہیوٗ؟ ارے کیوں نہیں، اس کائنات میں سب سے زیادہ خوبصورت اگر اللہ نے کسی کو پیدا فرمایا ہے، سۄ کۄس ہستی چھِ؟ محمد عربی علیہ الصلوۃ والسلام۔ تیٚلہِ تہِ چھُ اُمت دپان، بہٕ کیٛاہ کرٕ؟ ہے، یہِ گژھِ کھا ژٕ ونُن یہِ سوال؟ یہِ گژھِ سُہ ونُن یہِ سوال، ییٚمِس نہٕ پیغمبر صٲبس سۭتۍ رشتہٕ چھُ کانٛہہ۔ ژےٚ چھُے زندگی ہُنٛد ہر کانٛہہ شعبہٕ تھوٚمُت واضح کٔرِتھ کٕمو؟ محمد عربی علیہ الصلوۃ۔ کھٮ۪نُک طریٖقہٕ، چٮ۪نُک طریٖقہٕ، وۄتھنُک طریٖقہٕ، بیٚہنُک طریٖقہٕ، شۄنٛگنُک طریٖقہٕ، کلام، زندگی ہُنٛد یُس تہِ نشیب و فراز چھُ، تتھ منٛز چھےٚ ژےٚ تربیت کٔمۍ کٔرمٕژ برابر؟ ژٕے چھُکھا پریشان وُنہِ تہِ؟ ژٕ چھُکھ دپان، ہے، بہٕ کیٛاہ کرٕ؟ ژٕ گژھکھ باقین قیادت کرُن، ژٕ گژھکھ باقین گمراہن قومن ونُن، ہے، تۄہہِ کِتھ کٔنۍ چھُو پکُن؟ کیازِ کہِ ژےٚ چھُے مرشد اعظم کامل محمد عربی علیہ الصلوۃ۔ میانیو عزیز دوستو، امی پیغمبرن دِژ امانت بشکل نماز یتھ امتس، الصلاۃ الصلاۃ۔ ییٚمہِ ساتہٕ وصال کوٚر محمد عربی علیہ الصلوۃ۔ دوستو، روایتن منٛز چھِ آمٕژ اکھ عجیب و غریب کتھا۔ اگر أسۍ غور کرو یتھ نمازِ ہٕنٛدِس معاملس پٮ۪ٹھ، ییٚمہِ نِش امت واریاہ زیادٕ دوٗر گٔمٕژ۔ شریعتس اندر چھِ شاید یِہوٚے اکھ عمل تہٕ عبادت، ییٚمہِ خٲطرٕ سفر کوٚر مستقل محمد عربی علیہ الصلوۃ۔ اور سُہ گوٚو نہٕ زمینی سفر کینٛہہ، سُہ گوٚو نہٕ فرشی سفر کینٛہہ، سُہ کُس سفر گوٚو؟ سُہ گوٚو عرشی سفر۔ باقٕے یِم تہِ شریعتٕکۍ بُنیٲدی احکامات چھِ، تِم چھِ زمینس پٮ۪ٹھ بذریعہ وحی جبرائیل انان اور امانتن کُمن دِوان؟ محمد عربی علیہ الصلوۃ۔ لیکن ایک نماز کا مسئلہ ہے جس کے لیے حضور کو سفر باندھنا پڑا، اور سفر اوس معجزاتی، یُس نہٕ عقلہِ اندر وسنس قٲبِل چھُ۔ اللہ نے بیان کیا امت کے سامنے، مخلوق کے سامنے، یہِ سفر چھُ معجزاتی۔ اتہِ یِم عملہٕ یِین تِم تہِ آسن معجزاتی، تِمن یُس ثواب میلہِ سُہ تہِ آسہِ معجزاتی۔ اور امتس میلے پانٛژے نماز۔ کٔژ؟ حقیقتس منٛز آسہٕ یِم پانٛژے نماز۔ حضورو کوٚر بیان، امت پرِ پانٛژھ نماز، مگر ثواب کٔژن نمازن ہُنٛد؟ یہِ معجزاتی ثواب۔ نتہٕ چھُ یی نہٕ دُنیاہُک قانوٗن یہِ، اگر نہٕ عمل اَسہِ ییٖژاہ کٔرٕے تہٕ یوٗتاہ کتہِ میلہِ اورٕ موٚزوٗرۍ؟ موٚزوٗرۍ چھِ تِژٕے میلان، ییٖژاہ اَسہِ کٲم۔ لیکن معجزاتی نظام چھُ یہِ، تۄہہِ کٔروٕ پانٛژن ہٕنٛزٕے کٲم، مگر ثواب۔ اور رسول رحمت علیہ الصلوۃ والسلام کوٚر بیان، یہِ چھُ عموماً یِمن سانٮ۪ن مساجدن تہِ لیکھِتھ آسان، ان اول ما یحاسب به العبد صلاته یوم القیامہ۔ قیامتٕکۍ دۄہ گژھِ گۄڈٕنیُک سوال ایمان پتہٕ أکِس بندس۔ کتھ متعلق؟ نمازِ متعلق۔ ان صلحت ونجح وقد افلح فصلح سائر عمله۔ اگر أمِس بندٕ سٕنٛز نماز درٛایہِ سیوٚد، یقین آسہِ یِہٕنٛز باقٕے عملہٕ تہِ آسن سیوٚد۔ اکھ معنی نیرِ یہِ۔ دوٚیِم، اگر أمۍ سٕنٛز نماز درٛایہِ سیوٚد، باقین عملن کٔرِ پٲنۍ پان پروردگار سیوٚد۔ وَإِنْ فَسَدَتْ صَلَاتُهُ، اگر أمۍ سٕنٛز نماز ٲس خراب، فَسَدَتْ سَائِرُ عَمَلِهِ، أمۍ سٕنٛز عملہٕ آسن سارے کیٛاہ؟ فَقَدْ خَابَ وَخَسِرَ، یہِ گوٚو تباہ تہٕ برباد۔ اگر أسۍ اتھ حدیثس پٮ۪ٹھ غور کرو، یہِ مضموٗن کیٛازِ فرمو محمد عربی علیہ الصلوۃ والسلام؟ اسلامس اندر چھِ عملہٕ ترٛیٚیو طریٖقو۔ اکھ عبادت گٔے سۄ، تتھ چھِ أسۍ ونان عبادت مالیہ، ییٚمیُک تعلق سٲنِس مالس سۭتۍ آسہِ۔ زکوٰۃ چھُ، عُشُر أسۍ کڑان، صدقہ فطر دِوان، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کران، یہِ چھُ سانہِ مالٕچ عبادت۔ کینٛہہ عبادت گژھِ سانہِ مال کہِ ذٔریعہٕ بس، اتھ ونان عبادت مالیہ۔ دوٚیِم شعبہٕ چھُ عبادت بدنیہ، سۄ عبادت یتھ منٛز سانہِ بدنُکُے یوت تعلق آسہِ، تتھ منٛز آسہِ نہٕ مال و دولتُک تعلق۔ مثال، روزٕ چھِ أسۍ دَران، اتھ منٛز چھُ سانہِ بدنُک تعلق۔ ترٛیٚیِم عبادت چھِ عبادت مرکبہ یا مشترکہ، یتھ منٛز مال تہِ آسہِ تہٕ، مثلاً، حج بیت اللہ چھُ، عمرہ چھُ، اتھ منٛز ییٚتہِ سون بدن استعمال گژھان، تتہِ چھُ سون مال و دولت تہِ اتھ منٛز خرٕچ گژھان۔ لیکن ییٚلہِ أسۍ نمازِ منٛز غور کران چھِ، نمازِ اندر چھِ یِم تمام عبادات موجود۔ شریعتن ووٚن نماز پرنہٕ برونٛٹھ ژھٲرِو گۄڈٕنیتھ زٔمیٖن۔ یہِ زٔمیٖن چھُ ملکیت، یہِ زٔمیٖن چھِ، یہِ یی نہٕ مُفتس منٛز کینٛہہ، اس کے لیے پیسہ خرچ کرنا پڑے گا۔ نمازِ برونٛٹھ کٔرِو گۄڈٕ لباسُک انتظام۔ لباس یی نہٕ مُفتس منٛز کینٛہہ، یہِ چھُ پونٛسن اَنُن۔ سمجھ چھا یِوان؟ تو اتھ منٛز چھِ مٲلی عبادت تہِ لبنہٕ یِوان، اتھ منٛز چھُ بدنی عبادت تہِ۔ دوٚیِم اکھ اہم چیٖز، شریعتس اندر یِم باقٕے تمام اعمال تہٕ عبادت کِتھ کٲٹھۍ کٔرِو، کِتھ کٲٹھۍ نہٕ کٔرِو، تِم تمام شکلہٕ چھِ نمازِ اندر موٗجوٗد۔ حج بیت اللہ، یہِ چھُ پٔکتھٕے گژھان، چلتے چلتے۔ نمازِ منٛز چھُ کھڑا آسُن تہِ عبادت، رکوع تہِ عبادت، قیام تہِ عبادت، قرات تہِ عبادت، سجدٕ تہِ عبادت، التحیات تہِ عبادت۔ یِم تمام شریعتس اندر عبادت تقسیٖم چھِ، تِم تمام عبادت چھِ کتھ منٛز لبنہٕ یِوان؟ نمازِ منٛز تِم شکلہٕ لبنہٕ یِوان۔ حضوٗرو فرموو امے موٗجوٗب، ییٚمِس انسان سٕنٛز نماز ٹھیٖک آسہِ، تٔمِس آسن انشاءاللہ باقٕے عبادات تہِ ٹھیٖک۔ لیکن ییٚمۍ نمازِ سۭتۍ خیانت کٔر، یقیناً آسہِ سُہ باقٕے اعمالن اندر تہِ۔ اچھا، بہٕ کرٕ تۄہہِ قانوٗن بیان، ژور قانوٗن چھِ اَسہِ نِش موٗجوٗد۔ اکھ چھُ فقہ حنفیہ، فقہ شافعیہ، فقہ مالکیہ، فقہ حنابلہ۔ یُس مُسلمان یتھ مکتبِ فکرس سۭتۍ چھُ، تٔمِس مُبارک، لیکن مسلہٕ سُنہِ۔ ابو حنیفہ علیہ رحمہ صٲب مسلہٕ پرٛژھنہٕ، یُس شخص زٲنِتھ مٲنِتھ نماز ژھٕنہِ ترٛٲوِتھ، چون فتویٰ کیٛاہ چھُ؟ ابو حنیفہ لیوٚکھ فتویٰ کہِ یہِ بے نمٲزۍ بٔرِہُن جیل۔ کوٚت بٔرِہُن؟ یۄس أمِس اندر یہِ گندگی موٗجوٗد چھِ نماز نہ پرٕنۍ، اگر یہِ معاشرس منٛز یَلہٕ روٗد، یہِ بنایہِ باقین نوجوانن تہِ بے نمٲزۍ۔ یہِ بنایہِ باقین تہِ۔ اور ییٚلہِ اُمتٕچ بٔڑ بار اکثریت بے نمٲزۍ بنہِ، اللہ تعالیٰ سُنٛد غضب یی لٲزم۔ لہذا اگر امت کو اللہ کی ناراضگی سے بچانا ہے، بے نمٲزۍ کوٚت بٔرِہُن؟ کم از کم یا تہٕ گژھٮ۪س توبہٕ نصیٖب، یی توبہٕ کٔرِتھ جیل منٛز واپس، نتہٕ اگر توبہٕ گوٚژھ نہٕ نصیٖب کینٛہہ، جنازٕ پرہوس، ترٛاوہون مڈگُزار۔ امام شافعی رحمۃ اللہ علیہ، تِم چھِ بیان کران کورٮ۪ن سۭتۍ سۭتۍ یہِ کھٲلہُن پھاسہِ۔ یہِ کتھ کھٲلہُن؟ کیازِ کہِ بعضے رِوایتن منٛز چھُ آمُت، "ان بین الرجل و بین الشرک والکفر ترک الصلاۃ"۔ کفرس تہٕ ایمانس درمیان چھِ حدِ امتیاز، سۄ چھِ نماز پرٕنۍ۔ بے دیٖنن چھےٚ نماز، مگر مومنس چھِ نماز۔ بے دیٖن چھُ تکبر کران، یہِ چھُ رۄبس برونٛٹھ کنہِ پنُن ڈیکہٕ لیٚمراوان، لیکن مومن، أمِس اندر چھِ عاجزی، أمِس اندر چھِ انکساری، أمِس اندر چھِ نیستی، یہ اللہ کے سامنے جھکتا ہے۔ ییٚلہِ وۄنۍ مُسلمان ٲسِتھ یہِ ڈیکہٕ لیٚمرایہِ نہٕ رۄبس برونٛٹھ کنہِ، عملن چھِ کٕہٕنٛدِس کردارس پٮ۪ٹھ، بے دیٖنن ہٕنٛدِس کردارس۔ امام شافعی علیہ رحمہ چھُ فرمان، دِہُن پھاسہِ دٲرِتھ۔ امام مالک علیہ رحمہ، امام احمد بن حنبل چھُ فرمان، یہِ ژھٕنُن قتل کٔرِتھ۔ دوستو، اگر أزکِس دورس منٛز حنفی دپن أسۍ گٔے حنفی، شافعی دپن أسۍ گٔے شافعی، اگر یِمن ژورن امامن ہُنٛد قانوٗن لاگوٗ کرو، ییٚتہِ کۭتیاہ چھِ جیل برٕنۍ؟ ییٚتہِ کۭتیاہ چھِ قتل کرٕنۍ؟ ییٚتہِ کۭتیاہن چھِ پھٲسۍ دِنۍ؟ یہ تو ائمہ کا فتویٰ ہے، لیکن رسول رحمت علیہ الصلوٰۃ والسلام کیا فرمو؟ أکِس رِوایتس منٛز چھُ یہِ چیٖز، یُس انسان بلا وجہ نماز ترک کران چھُ، سُہ چھُ بار بار میٲنِس قلبِ اطہرس کھش کران۔ والعیاذ باللہ۔ اتنا بڑا ظالم کون ہو سکتا ہے میرے دوستو؟ کون اتنا بڑا ظالم ہو سکتا ہے؟ رِوایتن منٛز چھُ آمُت، بستی اندر چھِ عرشہِ پٮ۪ٹھ رحمت وسان۔ سۄ چھَنہٕ سانٮ۪ن گرن سۄ رحمت وسان، سۄ چھِ مسجد پاکس پٮ۪ٹھ سۄ رحمت وسان۔ رِوایتن منٛز چھِ یِمے الفاظ۔ اور پتہٕ چھِ مسجد مشورٕ کران، اما سنا یہِ رحمت کٔمِس پٮ۪ٹھ کرو تقسیٖم؟ اتھ چھِ ہمساے آسان بے نمٲزۍ، ہپٲرۍ تہِ بے نمٲزۍ، یپٲرۍ تہِ بے نمٲزۍ، یپٲرۍ تہِ بے نمٲزۍ۔ یہِ مسجد چھِ دپان، اگرچہِ یِمو بے نمازیو مےٚ احترام کوٚر نہٕ، کیٛاہ بہٕ تہِ کرٕ یِمن سۭتۍ یِہوٚے رویہ کہِ بہٕ تہِ کرکھ یِم محروم کَمہِ نِش؟ پننہِ رحمتہٕ نِش۔ یہِ چھِ فرشتن سۭتۍ یہِ مسجد وعدٕ کران، نا، انہوں نے مجھے بلا بیٹھے، انہوں نے میری عزت کو پامال کیا، لیکن میانہِ رحمتُک تقاضہٕ چھُ یہِ کہِ یہِ رحمت کرٕ بہٕ کٕمن پٮ۪ٹھ تقسیٖم؟ یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ یہِ چھُ کُہُنٛد گرٕ؟ اللہ کا گھر، جہاں پر ایک سجدہ اللہ کے سامنے ٹکایا جاتا ہے۔ یہِ روئے زمین چھُ أمِس انسانس خٲطرٕ سفٲرِش کرن وول بنان۔ بخاری شریفس اندر چھُ حدیث پاک، میانیو دوستو، توجہ تھٲیزیو۔ مےٚ کوٚر تۄہہِ گۄڈے یہِ چیٖز عرض، ییٚمِس یہِ مکتبہ فکر مسلک چھُ، سُہ روٗزِن۔ مسلکُک مطلب چھُنہٕ یہِ چیٖز آسان اَسہِ چھِ لڑٲے کرٕنۍ۔ مسلکُک مطلب چھُ یہِ چیٖز آسان، اکھ مسلک وول چھُ بیٚیِس مسلک وٲلِس دپان، ہو، ژٕ چھُکھ نٮ۪ماز کم پران، وٕچھ سا، بہٕ چھُس نٮ۪ماز زیادٕ پران۔ ژٕ چھُکھ نٮ۪مازِ منٛز یہِ غلطی کران، یہِ نٮ۪ماز کران۔ اگر تۄہہِ اتھ معاملس اندر مقابل چھُ، ہُہ چھُ دپان، ژٕ چھُکھ زٕ رکعت پران، بہٕ پرٕ ژور۔ ہُہ چھُ دپان، ژٕ چھُکھ ژور، بہٕ پرٕ، پھر تو مسلک کا اختیار کرنا جائز ہے۔ اگر مسلک اختیار کرُن، أکِس بیٚیِس بے عزت کرُن چھُ، شریعت چھُنہٕ اتھ مسلکس اجازت دِوان۔ ژورو مسلک دارو چھِ أتھۍ پٮ۪ٹھ محنت کٔرمٕژ کہِ کانٛہہ گژھِ نہٕ بے نمٲز روزُن۔ اچھا، پیرانِ پیر شیخ عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ، عجیب تھدِ پایِچ ہستی۔ ییٚلہِ اِہنٛدِس دربارس منٛز مُریٖدیٖن یِوان ٲسۍ، اکہِ دۄہ اکھ مُریٖد، حضرت، فلٲنۍ بستی اندر، محلس اندر چھُ أکِس گرس تعزیت ووتمُت، ؤلِو تِمن کرو تعزیت۔ حضرتو فرمو، نہ نہ، کٲنٛسہِ ہُنٛد مرُن، یہِ گوٚو لۄکُٹ تعزیت۔ کٲنٛسہِ ہُنٛد مرُن، یہِ چھُ لۄکُٹ تعزیت۔ مےٚ ؤنِو اَمہِ کالنی ہٕنٛدٮ۪ن تِمن گرٕ والٮ۪ن ہُنٛد ناو، ییٚتہِ نہٕ نماز گژھان چھِ۔ گۄڈٕنیُک تعزیتُک حقدار چھُ بے نماز گرٕ۔ یِمن کٔرِو زندگی منٛز تعزیت۔ اگر یِم اتھ حالس منٛز موٗدۍ، ان کی آخرت تباہ اور برباد ہو جاتی ہے۔ ہُہ انسان موٗد ایمانس پٮ۪ٹھ، تٔمِس کُس تعزیت کرو أسۍ؟ وہ تو قابل صد مبارک ہے۔ مسلہٕ چھُ یِہُنٛد، یُس کتھ پٮ۪ٹھ موٗد؟ بے نماز بٔنِتھ موٗد سُہ، اللہ کو چھوڑ کر وہ اس دنیا سے انتقال کر گیا۔ میانہِ غوثیتُک تقاضہٕ چھُ یہِ کہِ أسۍ کٔمِس گژھو تعزیتس؟ أسۍ کتھ چھُ ہُمِس تہٕ أمِس پام دِوان، ہے، ہُمۍ کوٚرا یہِ تہٕ ییٚمۍ کوٚرا؟ ارے، مسئلہ ہماری آخرت کا ہے۔ اگر اَسہِ یہِ زونمُت چھُ کہِ اَسہِ چھُ دُنیا ییٚتہِ کماوُن، تیٚلہِ چھَنہٕ اِنسانن تہٕ جانورن درمیان کانٛہہ فرق۔ اِنسانس تہٕ جانورس اندر چھِ کینٛہہ چیٖز مُشترک۔ اِنسان تہِ چھُ کھٮ۪وان، کھٮ۪وان چھُ جانور تہِ۔ چھا کھٮ۪وان؟ دۄنوَے مخلوق چھِ کھٮ۪وان۔ اِنسان تہِ چھُ چٮ۪وان اور جانور تہِ چھُ چٮ۪وان، دۄنوَے چھِ چٮ۪وان۔ اِنسانس اندر تہِ چھِ جنسی ضروٗرت، یہِ جنسی ضروٗرت چھِ کٔمِس اندر تہِ؟ اچھا، تیٚلہِ کیٛاہ اِنسانس تہٕ جانورس منٛز فرق؟ ییٚلہِ تمام چیٖز اِنسانس منٛز تہِ چھِ تِمے، جانورس منٛز تہِ چھِ تِمے۔ یہِ اِنسان کتھ وجہس پٮ۪ٹھ آو اشرف المخلوق بناونہٕ؟ اس کی وجہ یہ ہے، اس نے وعدہ کیا کہ مجھے اللہ ہی کا ہونا ہے۔ اور جانور نے وعدہ کیا، مجھے انسان ہی کا ہونا ہے۔ اِنسان چھُ دپان، جانور چھُ دپان، ییٖتِس کالس اِنسان چھُ، بہٕ چھُس خدمت خٲطرٕ تیار۔ ییٚمہِ ساتہٕ مےٚ کلہٕ ہیٖر ژٔٹِو، بہٕ چھُس تیار، بہٕ کرٕ نہٕ بیاں بیاں کرٕ نہٕ بہٕ۔ کیوں؟ میرا مالک یہ انسان ہے، میں اس کی خدمت کے لیے آیا ہوں۔ اے انسان ناشکرا، ما غرک بربک الکریم، کوٚت ژوٚلُکھ رۄب سُنٛد دربار ترٛٲوِتھ؟ کتھ دفترس منٛز چھُے ژےٚ رۄب سٕنٛدِ کھۄتہٕ زیادٕ کانٛہہ ہمدرد؟ کتھ کائناتس منٛز چھُے ژےٚ زیادٕ رۄب سٕنٛدِ کھۄتہٕ کانٛہہ ہمدرد نظرِ یِوان؟ کیوں میرے در کو چھوڑ کر آپ کسی اور در پہ آ کے جھک گئے؟ کیٛازِ ژھُنُتھ ژےٚ میون دربار ترٛٲوِتھ؟ تمام مسائلن تہٕ مشکلاتن ہُنٛد حل چھُ اسلامس اندر موجود۔ وٕنکیٚس گٔژھِو ڈاکٹر حضراتن تہِ، ییٚمہِ ساتہٕ اَسہِ چھُ ڈسک پرابلم گژھان، أڈجن ہُنٛد مسلہٕ گژھان، سانہِ قومٕکۍ یُس معاون یا سا ہمدرد طبقہٕ ڈاکٹر حضرات چھِ، چاہے مفادات کی دنیا الگ ہے، ییٚمہِ ساتہٕ یِم أمِس بٮ۪مارس مشورٕ دِنس پٮ۪ٹھ یِوان، یِم چھِ أمِس مٔنٛزۍ فزیوتھرپی لیکھان، مٔنٛزۍ ایٚگزرسایز لیکھان، یہِ چھِس نا یِمے چیٖز لیکھان۔ یتھ اتھ فزیوتھرپی تہِ چھُ پٮ۪وان ہوٚتہِ فیٖس برُن، ایٚگزرسایزِ گژھو جم سینٹر، تتہِ تہِ چھُ فیٖس برُن، لیکن میں اللہ پر قربان جاؤں، اللہ کے رسول علیہ الصلوۃ والسلام کی شخصیت پہ قربان جاؤں، یُس انسان دۄہس پانٛژن نمازن پابندی کرِ، شاید کہ یہ کسی مصیبت کے اندر مبتلا ہو سکتا ہے۔ لیکن اسہِ اندر گژھِ سُہ یقین آسُن کہ ہم ان چیزوں کو مانیں۔ ان اول ما یحاسب به العبد بصلاته یوم القیامہ۔ گۄڈٕنیُک سوال گژھِ قیامتٕکۍ دۄہ کتھ متعلق؟ آسان رِزلٹ۔ أسۍ واتو گرٕ پننِس بسترس منٛز، أسۍ ہٮ۪کو نہٕ پانہٕ غور کٔرِتھ، اما مےٚ چھا کامیٲبی گٔمٕژ حٲصِل کِنہٕ نہٕ؟ وضاحتاً میون رِزلٹ چھُ، بہٕ چھُس آز تام ناکام۔ میانیو عزیز دوستو، اگر غور کٔرِو تُہۍ، یِم شریعتٕکۍ قوانیٖن چھِ، یِم اَسہِ شریعتس اندر قانوٗن چہِ کِتابہٕ چھِ، تتھ منٛز یُس مسلہٕ نماز چھِ آمٕژ ڈِٹیلس منٛز بیان کرنہٕ، تفصیٖلس منٛز، نمازِ مُتعلقٕے میلہِ تۄہہِ یہِ قانوٗن کہِ نماز چھَنہٕ زانٛہہ معاف گژھان، کبھی نہیں معاف ہوتی۔ ہاں، اَکہِ لٹہِ چھِ یہِ معاف گژھان، ییٚلہِ انسان کومہس منٛز ژاو تہٕ ڈایریکٹ پتہٕ کوما منٛز مڑگُزار، اتھ شکلہِ اندر چھِ نماز معاف گژھان، باقٕے نہٕ۔ تیٚلہِ وَنہٕ بہٕ، أسۍ گژھو اوٚتُے اَژٕنۍ تہٕ نٮ۪ماز گژھِ معاف؟ نہ، اللہ تعالیٰ تھٲیِن سارنٕے صحت سلامت۔ باقٕے چھُنہٕ کُنہِ مرحلَس اندر نٮ۪ماز معاف گژھان۔ رسول رحمت علیہ الصلوۃ والسلام فرمٲے کہِ نماز چھِ ییٖژاہ اہم عبادت، یہِ چھو تۄہہِ ہر حالس منٛز پرٕنۍ۔ یہاں تک کہ اگر نہٕ تۄہہِ ہٮ۪س تہِ چھُو کہِ تُہۍ ہیٚکِو رکوع تہٕ سجدٕ کٔرِتھ، بِہِتھ کٔرِو۔ اگر نہٕ بِہِتھ تہِ گُنجٲیِش، اِشارن منٛز پٔرِو نٮ۪ماز، مگر معٲفی ہٕنٛز چھَنہٕ گُنجٲیشی، معٲفی ہٕنٛز چھَنہٕ بالکلٕے گُنجٲیش۔ اور اگر حالت آسہِ، بُتھِ آسہِ محاربہ، جنگ آسہِ چلان، جنگُک ماحول آسہِ وٕنکیٚس، نبی پاک علیہ الصلوۃ والسلام ٲسۍ جنگ کِس ماحولس اندر نماز پرناوان۔ اگر امامس آسہٕ ژور رکعت پرناونہِ، کٔر أمۍ دۄن رکعتن ہٕنٛز نیت، مُسلمانن ہُنٛد اکھ صف چھُ أمِس پٔتۍ کِنۍ، یُتھُے تِمو زٕ رکعت پرِ، تِم نیرن۔ تِم کیٛاہ کرن؟ تِم نیرن۔ ہُمن آو وننہٕ، یِیِو تُہۍ، پٔرِو تُہۍ زٕ رکٲژ۔ ییٚلہِ تِہنٛز زٕ رکٲژ مُکمل گٔے، تِم درٛٲے، امام صٲبن پھِر سلام، ہُم آے، تِمو کرِ بیٚیہِ زٕ مُکمل۔ مگر نماز ترٛاونس چھنہٕ گُنجٲیشی۔ یہاں تو وہ مسئلہ ہے ہی نہیں۔ ییٚتہِ چھُنہٕ سُہ مسئلے وٕنکیٚس موجود۔ یُس وٕنکیٚس عالمس پانہٕ ؤنۍ ایگریمنٹ چھُ، مُلکن اندر ایگریمنٹ، اس کی تو یہاں گنجائش ہے ہی نہیں۔ وہ ماحول، وہ محاذ، وہ محاربہ، وہ مقاتلہ یہاں عملاً موجود ہے نہیں۔ تو تیٚلہِ تہِ چھُ مسلمانس مسجد موجود اور مسجد میں جانے کے لیے تیار نہیں۔ اس قوم کو اب کون جھنجھوڑ سکتا ہے؟ یتھ قومس کُس تُلہِ وۄنۍ تھوٚد، میٲنیو عزیز دوستو؟ دٲر تہِ گٔے سفید، کۄبٮ۪ر تہِ ژاو وۄنۍ۔ کوٹھۍ تہِ لٔگۍ پھٕٹنہِ۔ وُنہِ تہِ چھُ مےٚ ارمان کہِ مےٚ چھُ مکان تعمیٖر کرُن۔ ارے، کبھی قبر کی تعمیر کے بارے میں آپ نے کبھی سوچا؟ مےٚ ما چھُ تتہِ کُنہِ چیٖزس حساب و کتاب؟ اگر ژےٚ یقیٖن چھُے، رضینا باللہ تعالیٰ ربا وبالاسلام وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا وبالقرآن اماما وبالکعبۃ قبلہ وبالصلاۃ، یہِ چھُ اورادِ فاتحس اندر تہِ عجیب و غریب عنوان۔ اتھ منٛز یۄس بُنیٲدی عمل گۄڈٕ آیہِ بیان کرنہٕ، سۄ کیٛاہ آیہِ کرنہٕ؟ وبالصلاۃ۔ باقین نمازن عبادتن ہُنٛد آو نہٕ تذکر کرنہٕ کینٛہہ۔ یہ اس بات کی واضح دلیل ہے، سانہِ اسلامٕچ یۄس بُنیٲدی پہچان چھِ، سۄ چھِ کَمہِ ذٔریعہٕ؟ نمازِ ہٕنٛدِ ذٔریعہٕ۔ لہذا میانیو عزیز دوستو، واللہ چھُسو بہٕ اتھٕ گٔنڈِتھ تۄہہِ درخواست کران، مہ کٔرِو اللہ تعالیٰ سٕنٛدِ گرٕ، مہ کٔرِو ذلیل تہٕ رُسوا۔ ییٚتہِ چھُ امن موٗجوٗد۔ کتہِ؟ یتھ گرس منٛز چھُ امن موٗجوٗد۔ بخاری شریفس اندر چھِ روایت، فرمو رسول رحمت علیہ الصلوۃ، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظل الرحمن۔ قیامتُک دۄہ آسہِ تمام اُمت پریشان، مگر اُمتس منٛز نیرن ستھ قٕسمٕکۍ لُکھ، یِمن اللہ تعالیٰ نٮ۪بر کڑِ، یِمن پٮ۪ٹھ روزِ اللہ تعالیٰ سٕنٛدِ عرشُک سایہِ۔ اللہ تعالیٰ سٕنٛدِ عرشُک۔ دپان لطافت آسہِ تِژھ، انسانس گژھِ جنت مُشِتھ اتے۔ کتہِ گژھٮ۪س مُشِتھ؟ أمِس آسہِ ذہنس منٛز شاید چھُ جنت یِہوٚے۔ تیُتھ آسہِ عرشہِ کِس سایس تلہٕ مزٕ تہٕ مِٹھاس۔ تتھ منٛز فرمووُکھ اکھ طبقہٕ آسہِ سُہ، رجل قلبہ معلق بالمساجد۔ سُہ نوجوان طبقہٕ، سُہ بُزرگن ہُنٛد طبقہٕ، یِمن دِل ہر وقتہٕ کتہِ آسہِ آسان؟ مسجد پاکس۔ امہِ پتہٕ صُبحن فجر یہِ آسہِ انتظارس کہِ پیشن کر واتہِ۔ پیشن مۄکلووُن تہٕ دِگر کر واتہِ، دِگر مۄکلووُن تہٕ شام، شام مۄکلووُن تہٕ کھۄفتن، کھۄفتن مۄکلووُن تہٕ صُبحٕکِس نمازِ ہٕنٛدِس آسہِ کیٛاہ؟ انتظارس۔ بیٚیِس رِوایتس منٛز فرموو رسول رحمت علیہ الصلوۃ والسلام، من غدا وراح الی المساجد۔ ییٚمۍ سُنٛد صُبح تہٕ شام کوٚت؟ أمۍ سُنٛد صُبحٕچ آغاز گٔے مسجد، شامن شۄنٛگنہٕ برٛونٛٹھ مسجد۔ یِہنٛدِ خٲطرٕ چھِ رحمتٕکۍ فرشتہٕ وتن منٛز پر بِچھاوان۔ أمِس چھِ دپان، زٔمیٖنس پٮ۪ٹھ مہ ترٛاو کھور، ژٕ پکھ سانٮ۪ن پرن پٮ۪ٹھ۔ کیٛازِ؟ ژےٚ چھے مشاہبت گژھان فرشتن سۭتۍ۔ فرشتو منٛز چھُ اکھ طبقہٕ سُہ، یِم رکوعس اندر رۄب سٕنٛز عبادت کران، ژٕ چھُکھ رکوع کران۔ فرشتن منٛز چھُ اکھ طبقہٕ سُہ، یِم بحالتِ قیام رۄب سٕنٛز بندگی کران، ژٕ چھُکھ قیام تہِ کران۔ بعضے فرشتہٕ چھِ تِم، یِم قرآن پاکٕچ تلاوت آسان کران، ژٕ چھُکھ تلاوت تہِ کران۔ بعضے فرشتہٕ چھِ تِم، تِم چھِ اتھٕ تھوٚد تُلِتھ دعا کران، ژٕ چھُکھ اتھٕ تھوٚد تُلِتھ تہِ۔ فرشتہٕ یِم تہِ ییٚژن گروپن منٛز تقسیٖم، تِمن یِم یِم عملہٕ تقسیٖم آیہِ کرنہٕ، تِم تمام عملہٕ چھِ کتھ منٛز موٗجوٗد؟ ژےٚ چھے مشاہبت گژھان کٕمن سۭتۍ؟ وۄنۍ تِم چھِنہٕ کھٮ۪وان کینٛہہ، ژٕ چھُکھ کھٮ۪وان۔ تِمن چھُنہٕ نِکھٕچ ضروٗرت کینٛہہ، ژےٚ چھے نِکھٕچ ضروٗرت۔ ورنہ آ، رِوایتن منٛز چھِ بعضے اُمتٕکۍ لُکھ آسن بعضے فرشتو کھۄتہٕ زیادٕ بہتر، تہٕ وہ کون لوگ ہو سکتے؟ تِم آسن تِمے اہلِ دیٖن، یِمن اللہ تعالیٰ سٕنٛز نٮ۪ماز آسہِ ضایع تہٕ یہِ ہسا ہُہ کٔرمٕژ۔ اور رسول رحمت علیہ الصلوۃ والسلام کوٚر ہۄتھ موقعس پٮ۪ٹھ بیان، ییٚلہِ جبرائیلو فرموو، "متى الساعة یا رسول اللہ؟" تس یہِ فرمٲیِو قیامت کر یی؟ حضوٗرو فرموو، علامتہٕ ونہٕ بہٕ، مگر قیامتُک علم ہٮ۪کو نہٕ ؤنِتھ۔ تتھ منٛز فرمووُکھ اکھ علامت یہِ، اکھ وقت واتہِ میٲنِس اُمتس، مسجد آسن عالی شان، زبردست مقابلہٕ آسہِ محلن منٛز گژھان، ہے ہُمو بنٲوا ییٖژاہ بٔڑ مسجد تہٕ أسۍ بناوو نہٕ۔ لیکن جب نماز پڑھنے کی بات آئے گی، تتہِ آسہِ مسجد منٛز نماز پرنہٕ خٲطرٕ کٕہٕنۍ۔ ییٚلہِ پتہٕ ہردٕے واتہِ، ییٚلہِ وۄنۍ ژوٗنٛٹھۍ سیٖزن واتہِ، ییٚلہِ وۄنۍ مکٲے لوننُک سیٖزن واتہِ، پتہٕ آسہِ مسجد ہُنٛد حٲفظ کُس؟ ہاں، بس اللہ وہاں موجود ہوں گے، باقٕے آسہِ نہٕ تتہِ موٗجوٗد۔ مگر مقابلہٕ گژھِ، ہے ہُمو بنوو ییٖژاہ، تِمو پرٛنٛگ یوٗتاہ بوٚڑ کھوٚر، او اتھ پرٛنٛگس کۄس شوٗب، یتھ پرٛنٛگس تل نہٕ رۄب سُنٛد ناو یی بلند کرنہٕ۔ سانٮ۪ن عبادت گاہن چھُ یِہوٚے امتیاز کہِ وہاں عبادت ہوتی ہے۔ نہ چھُ عبادت گاہ ہر کُنہِ جماعتس، غٲرن تہِ چھُ عبادت گاہ، اَسہِ تہِ چھُ۔ وہاں عبادت نہیں ہوتی ہے، یہاں عبادت ہوتی ہے۔ مسجد چھَنہٕ تعمیٖرس ناو کینٛہہ، مسجد چھِ زٔمیٖن کِس تتھ حصس ناو، یتھ جایہِ أکۍ مومنن اللہ تعالیٰ سٕنٛز عظمت تہٕ کبریٲیی دِلس منٛز تھٲوِتھ، وہاں پر اس نے اپنا ماتھا ٹیکا، مسجد اس چیز کا نام ہے۔ اور حضوٗرو فرموو، یتھ اُمتس چھُ خوٗبی، پوٗرٕ زٔمیٖن آیہِ اُمت کہِ خٲطرٕ کیٛاہ بناونہٕ؟ مسجد۔ یہ کہاں، یہ تو ایک انتظامی ضرورت ہے۔ یور ما اژن زنہِ یہِ ہسا گُہہ ہۄکھناونہِ، امہِ موٗجوٗب چھُ یہِ تعمیٖر۔ اس وجہ سے یہ چار دیواری ہے، ورنہ مسجد آپ کی نیت کا نام ہے۔ اچھا، میٲنۍ کتھ سمجھ یِوان؟ اور یِمن گرن کوٗتاہ تقدس چھُ رۄبس برونٛٹھ کنہِ۔ یِم چھِ تِم گرٕ ییٚتہِ ملکیت کٕہٕنٛز چلان، جہاں اللہ کا قانون چلتا ہے۔ امام ابو یوسف رحمۃ اللہ علیہ، ابو حنیفہ سٕنٛدۍ شاگرد، یِہنٛدِس دورس اندر اوس اکھ شخص، اکھ خلیفہ ہارون رشید۔ تۄہہِ آسہِ تِہنٛز سوانح حیات پٔرمٕژ۔ یِمن گوٚو اکہِ دۄہ دۄن بٲژن پانہٕ ؤنۍ جھگڑٕ، یِتھ کٲٹھۍ اسہِ تہِ گژھان۔ ییٚتہِ چھُ سون مہراز چھُ جھگڑس منٛز گۄڈٕنِچ کتھ خاندارنہِ ونان طلاقٕچ۔ کٔمِس چھُس ونان؟ اگر اختلاف گوٚو، خدا نخواستہ، پہلے نصیحت سے کام چلاؤ۔ نصیحت گٔے نہٕ کارگر کینٛہہ، یِہنٛدٮ۪ن ذمہٕ دارن کٔرِو یہِ ہسا اطلاع، ہے، تُہنٛز بچی چھنہٕ ٹھیٖک۔ ییٚلہِ تِم کرن پانہٕ ؤنۍ مصالحت کرن یا سمجھاونٕچ کوٗشش کرن بہتر، اگر کامیاب گٔے تہٕ ٹھیٖک، اگر نہٕ، تیٚلہِ کٔرِو بستر الگ الگ۔ موبایل تہِ نِیِو تہٕ بستر تہِ کٔرِو الگ، تاکہِ أمِس لگہِ سزا۔ اگر یہِ تہِ کارگر گوٚو نہٕ کینٛہہ، پھر ایک طلاق دے دو۔ سُہ تہِ پٲکی ہٕنٛدٮ۪ن ایامن اندر، ناپٲکی ہٕنٛدٮ۪ن ایامن منٛز نہٕ۔ ییٚتہِ چھُ گۄڈٕنِچ سرحد کیٛاہ؟ طلاق۔ یہِ چھِ گۄڈٕنِچی سرحد کیٛاہ؟ ہُم تمام چھِ سٲری نظر انداز تہٕ ایوایڈ یِوان کرنہٕ۔ پتہٕ تہِ چھُ مہراز دپان، مےٚ ہیوٗ چالاکھا چھُنہٕ۔ تہٕ بہرحال مسئلہ بڑھ گیا۔ خلیفہس گوٚو مسلہٕ، تِمن گوٚو دۄن بٲژن درمیان اختلاف۔ تٔمۍ ووٚن پننہِ خاندارنہِ، دوٚپنس، اگر ژٕ میانہِ یپٲرۍ میٲنۍ حکوٗمت چھِ، اگر آفتاب لوسنہٕ برونٛٹھ میانہِ ملکیت منٛز ژٕ درٛایکھ نہٕ، میانہِ حکوٗمت کہِ سرحدو منٛز درٛایکھ نہٕ ژٕ کینٛہہ، ژےٚ پٮ۪ٹھ ترٛےٚ طلاق۔ کٔژ؟ ترٛےٚ طلاق۔ اور خلیفہٕ سٕنٛز یۄس حکوٗمتٕکۍ یِم دٲیرٕ تہٕ سرحد، تِم ٲسۍ واریاہ زیادٕ۔ اگر گُرۍ تہِ لاگہٕ ہا، آفتاب لوسنس تام ہیٚکہِ ہا نہٕ یہِ اتہِ نٮ۪بر نیٖرِتھ۔ ییٖژاہ ٲس بٔڑ سرحد۔ ییٚمہِ ساتہٕ أمۍ یہِ مسلہٕ ووٚن، پتہٕ پیوٚو أمِس ذہنس اندر، ہے، مےٚ کیٛاہ گڑبڑ کوٚر؟ بہٕ صاحبِ اولاد چھُس، میٲنۍ خاندارِنۍ ہیٚکہِ نہٕ اور وٲتِتھ، کیٛازِ جہاز اوس نہٕ تَمہِ دۄہ کینٛہہ۔ تہٕ یہِ گوٚو علماہن مسلہٕ پرٛژھنہِ، ہتہٕ مےٚ ؤنۍ تو مسلہٕ۔ ساروی دوٚپُس، خاندارِنۍ نیرِ چانہِ اَتھٕ منٛز۔ خاندارِنۍ نیرِ۔ اَتہِ اوس ابو حنیفہ علیہ رحمہ سُنٛد شاگرد امام ابو یوسف رحمۃ اللہ، یہِ گوٚو أمِس نِش۔ أمۍ دوٚپُس، ہے، ژےٚ دِمہوے أسۍ خاندارِنۍ تہِ بچٲیِتھ، طلاق تہِ پیٚیہِ نہٕ۔ دوٚپنَس، ہے، باقٕے علماء چھِ دَپان طلاق پیٚیہِ۔ دوٚپنَس، ہاں، تِمَن کوٚت آسہِ نظر وٲژمٕژ، لیکن بہٕ دِمَے ژےٚ مسلہٕ حل کٔرِتھ، ژٕ مہ گژھ پریشان۔ أمۍ ووٚن خلیفس، دوٚپنَس، سۄ روٗزٕے نہٕ ژےٚ وٕنکیٚس نکاحس منٛز اَکہِ اعتبار، ژےٚ چھُتھ تٔمِس طلاق دیُتمُت، طلاقِ معلق۔ اگر ہُہ شرط لبناو، طلاق پیوٚو، تہٕ چٲنۍ بچہِ گژھن تباہ تہٕ برباد۔ خلیفہٕ چھُ بار بار سوزان پننٮ۪ن کارندن، ہو، مسلہٕ دِیِو حل کٔرِتھ، مسلہٕ دِیِو حل کٔرِتھ۔ آفتاب لوسنہٕ برونٛٹھ اوٚڑ گنٹہٕ امام صٲبن سوٗز خلیفہ شیٚچھ، پننہِ خاندارنہِ دپ، پردس منٛز یہِ اور مسجد پاکس منٛز اژ۔ پردس منٛز یہِ اور کوٚت اژ؟ مسجد پاکس منٛز۔ خلیفن دوٚپُس، میون سوال چھُ، طلاق گژھِ نہٕ پیوٚن کینٛہہ، ژٕ چھُکھ دپان میٲنۍ خاندارِنۍ نیٖزِن کوٚت؟ مسجد۔ دوٚپنس، ہے، ژےٚ ووٚنُے، ژٕ ژانُن پنٕنۍ خاندارِنۍ کوٚت؟ مسجد پاکس منٛز، مسلہٕ دِمہوے أسۍ حل کٔرِتھ۔ یُتھُے آفتاب لوٗس، خلیفن دِژ ڈیکس ژٲنٛڈ، خاندارِنۍ درٛاے نہٕ میانہِ سرحد نٮ۪بر تہٕ طلاق۔ ابو یوسف علیہ رحمہ چھُ فرمان، طلاق پیوٚو نہٕ۔ آپ کی سرحد دنیا کے ہر خطے کے ساتھ جڑ سکتی ہے، لیکن مسجد اللہ کی ملکیت ہے۔ اتہِ چھُنہٕ چٲنۍ حکمرٲنی چلان۔ مےٚ دِژ ژےٚ یہِ اوٚڑ گنٹہٕ برونٛٹھٕے چانہِ سرحد منٛز نٮ۪بر کٔرِتھ۔ یہ اللہ کا گھر ہے۔ ییٚتہِ چھَنہٕ کٲنٛسہِ ہٕنٛز حکوٗمت۔ یہِ زٔمیٖن چھُ اَسہِ حصہٕ دِوان۔ آپ اللہ کی ملکیت میں ہو۔ تُہۍ چھِو اللہ تعالیٰ سٕنٛدِس حصارس منٛز، تُہۍ چھِو رۄب سٕنٛدٮ۪ن سرحدن منٛز۔ اور ترمذی اندر چھِ غالباً روایت، حضور فرموو، ییٚلہِ نبی چھُ ارادٕ کران اللہ سے ہم کلام ہونے کے لیے، یا تو چھُ نبی عرشس پٮ۪ٹھ کھسان اور اللہ سے ہم کلام ہوتے ہیں، یا تو پیغمبر کوہ طور پہ جاتے اللہ سے ہم کلام ہوتے ہیں۔ لیکن جب میرے امت کا کوئی بندہ چاہتا ہے کہ میں اللہ سے ہم کلام ہو جاؤں، وَإِنَّ عَبْدِ اللَّهِ تَعَالَى فَإِنَّهُ يُنَاجِي رَبَّهُ فِي الصَّلَاةِ۔ میون اُمتُک فرض چھُ نمازِ منٛز پننِس رۄبس سۭتۍ کیٛاہ کران؟ اے غٲفِل انسانا، وُنہِ تہِ چھُکھا ژٕ نماز ترٛاوان؟ ژےٚ چھُے اللہ تعالیٰ پانٛژن وقتن ونان، بہٕ چھُسے ملاقات خٲطرٕ آمُت کوٚت؟ حي على الصلاة، آ جاؤ نماز کے لیے، یہاں اللہ کی ملاقات آپ کو ملنے والی ہے۔ گژھان چھِ أسۍ دفترن اندر، اَسہِ چھِ آسان بستی اندر ٹرانسفارمرٕچ ضروٗرت، بستی نہ حظ چھُ پاور کینٛہہ، أسۍ کوٚت گژھان؟ أسۍ چھِ گژھان PWD department, اَسہِ چھُ وفد نِوان سۭتۍ، تی چھا کران؟ تَتہِ چھا سٲری افسر برونٛٹھ کَنہِ کَتھٕ کران کِنہٕ اَکوے نفر چھُ کَتھ کران؟ اچھا، یُس یہِ نفر، أسۍ چھِ سمجھدار نفرس انتخاب کران، ژٕ حظ کٔرۍ زِ افسرس سۭتۍ کَتھ، کیٛازِ أسۍ حظ چھِ لیٚژ، اَسہِ تَگہِ کَتھ کَرٕنۍ کِنہٕ؟ ژےٚ چھُ دفترُک نظام وٕچھمُت، قانوٗن وٕچھمُت، احترامٕکۍ دٲیرٕ، ژٕے کر کَتھ۔ وۄنۍ اگر یہِ ترجمان افسرس برونٛٹھ کنہِ ٹرانسفارمرٕچ ڈِمانڈ ترٛایہِ، ہتہٕ حظ، اَسہِ حظ اوس ہُہ ضروٗرت، اَسہِ حظ اوس یہِ ضروٗرت، اَسہِ نہ حظ چھُ پاور، اَسہِ نہ حظ چھُ ہُہ، نظرٕ چھِ یہِ کپٲرۍ ترٛاوان؟ دٔچھُن کھووُر۔ أمِس ترِ ٹرانسفارمرٕے کِنہٕ أمِس ترٛاوَن پوزار مل نٲلۍ؟ کِتھ کٲٹھۍ میلٮ۪س؟ تۄہہِ چھُوا تی باسان؟ مےٚ چھُنہٕ باسان یہِ چیٖز گژھِ۔ ارے، عزت اور احترام کا تقاضا یہ ہے، ییٚمِس ژٕ منٛگان چھُکھ، ژےٚ گژھی توجہ تٔمۍ سٕے کُن روزُن۔ یُس ژٕ دٔچھُن کھووُر چھُکھ وٕچھان، یہ اس کے احترام میں بے ادبی ہے۔ بجائے ٹرانسفارمر ژےٚ ما سوزِ یہِ کوٚت تھانس پٮ۪ٹھ؟ یی چھا؟ قانون کا تقاضا یہ ہے۔ اگر ژےٚ معموٗلی تہِ أمِس ہتکہِ عزت کوٚرُتھ أمِس افسرس، یہِ دِیی نہٕ ژےٚ کُنہِ کاغذس دستخط کٔرِتھ، یہِ ما کڑنٲیی ژےٚ ڈنڈٕ دیٖدی۔ یہ دنیا کا ایک معمولی عہدیدار ہے۔ ییٚلہِ أسۍ نمازِ منٛز یِوان چھِ، سلطان السلاطین، احکم الحاکمین، الحمدللہ رب العالمین، الرحمن الرحیم۔ أمِس بندس کوٗتاہ توجہ گژھِ رۄبس کُن آسُن؟ حضوٗرن فرموو، تعبد اللہ، یُس جبریلن کوٚر ترٛیٚیِم سوال، ما الاحسان؟ اے محمد، احسان کیٛاہ چھُ؟ حضوٗرن فرموو، تعبد اللہ کأنک تراہ، فإن لم تکن تراہ فإنہ یراک۔ عبادتُک حق چھُ یہِ، ژٕ کر عبادت یِتھ کٲٹھۍ زن تہِ آسن ژٕ پننیو چشمو کُس وٕچھان؟ پروردگار۔ یِتھ کٲٹھۍ کر عبادت، ژےٚ اندر گژھِ یوٗتاہ احساس پٲدٕ گژھُن۔ کتہِ آسی ژےٚ بغلس منٛز یپٲرۍ کتھس منٛز اکھ اتھٕ، بیٛاکھ گردنہِ منٛز اتھٕ، بیٛاکھ ہُپٲرۍ پتہٕ آسٮ۪کھ ژٕ پتلوٗنس تہٕ قمیٖض نظر دِوان۔ ارے ظالما، تیرے سامنے رب بیٹھا ہے۔ ژےٚ کتہِ گژھی توجہ دٔچھُن کھووُر؟ ژےٚ گژھی توجہ روزُن کُکُن؟ ہاں، برابر سرابر اللہ کی طرف۔ تعبد اللہ۔ ہتہٕ حض حضور، اُمت کتہِ حض ہیٚکہِ یِژھ عبادت کٔرِتھ؟ کٔمِس گژھِ یُتھ مقام حٲصِل؟ اتھ چھِ ونان مقام شہادت۔ یہِ مقام چھُ نبیَس حٲصِل گژھان، اُمتی چھُنہٕ یہِ مقام حٲصِل گژھان۔ تیٚلہِ فرمووُکھ، فَإِن لَمْ تَكُنْ تَرَاهُ، ییٚلہِ نہٕ ژےٚ یِژھ پوزیشن چھے حٲصِل، ییٚلہِ نہٕ ژےٚ یُتھ مقام چھے حٲصِل کہِ ژٕ چھُے رۄب برونٛٹھ کنہِ وٕچھان، کم از کم یوٗتاہ یقیٖن تھاو، فَإِنَّهُ يَرَاكَ، رۄب چھُے ژےٚ۔ أمِس موٚزوٗرَس کیٛاہ وَنو؟ ییٚمِس موٚزوٗرَس تاپہٕ کرٛایہِ مٲلِک وٕچھان آسہِ، یہِ کَرِ اَتھٮ۪ن تہِ خیانت؟ کیٛاہ چھُ باسان؟ ییٚمِس مُلٲزمَس پَنُن بوٚڑ افسر برونٛٹھ کَنہِ آسہِ، یہِ کَرِ اَتہِ تہِ خیانت؟ چھا مُمکِن؟ اچھا، افسر چھُس نہٕ برونٛٹھ کَنہِ کینٛہہ، أمِس مُلٲزمَس چھُ پَے، مےٚ چھُ افسر ہُمہِ ترٛۄیہِ وٕچھان، یہِ کَرِ اَمہِ ساتہٕ تہِ خیانت؟ اے بے غیرت قوم، یہ کہاں یہ قوم چلی گئی؟ ییٚمِس رۄب دَپان، یا تہِ چھُکھ ژٕ مےٚ وٕچھان، اگر نہٕ ژٕ چھُکھ مےٚ وٕچھان، مگر بہٕ چھُسے ژےٚ وٕچھان، تیٚلہِ تہِ چھُکھ ژٕ نٮ۪مازِ منٛز خیانت کران۔ پیٖرانہِ پیٖر شیخ عبدالقادر جیلانی، ییٚتہِ تھوٚو لُکو جیلانی صٲبُن حلوٕ یاد، مگر تِہنٛز تعلیٖم روٗز نہٕ ییٚتہِ کٲنٛسہِ یاد۔ ہاں، یہ مسئلہ ہے، چاہے دُکھ گژھِ، لیکن بات سنو۔ اَسہِ روٗد بُزرگن ہٕنٛدۍ عُرُس یاد، ییٚتہِ اَسہِ کھٮ۪نُک مسلہٕ حل گژھِ، لیکن ان کی تعلیمات کو ہم نے کب کا کوڑے دان کے اندر پھینک دیا۔ پیٖرانہِ پیٖر شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، ییٚمِس اُستادس نِش یہِ پران اوس، بیٚیہِ تہِ ٲسۍ طلبہ تتہِ، اُستادس اوس توجہ کٔمِس کُن زیادٕ؟ پیٖرس کُن۔ باقیو طلباہو کٔر اکہِ دۄہ شکایت، یہِ چھُ تِہنٛز بایوگرافی منٛز یہِ مسلہٕ لیکھِتھ۔ تِمو کٔر شکایت، حضرت اُستاد، اَسہِ 4 ؤری گٔے، 5 ؤری ییٚتہِ، تُہُنٛد توجہ چھُنہٕ اَسہِ کُن زیادٕ۔ یہِ آو راتھ راتھٕے، تُہُنٛد توجہ چھُ کُکُن؟ یِمے چھِ کینٛہہ دِوان۔ اُستادن دوٚپ، دوٚپُکھ، یہاں حرص کی بات نہیں ہے، یہاں تعلقے کی بات ہے۔ یہاں کس کی بات ہے؟ تعلقے کی بات۔ وہ تعلقہ کیا ہے؟ نیٖرِو، بہٕ وَنہو تۄہہِ، بہٕ کیٛاہ چھُس أمِس سۭتۍ رِشتہٕ قٲیِم کٔرِتھ۔ یہِ تُلہُن کۄکَر پوٗت اکھا اکھا۔ سٲری نیٖہُن تَتھ جایہِ، یَتھ جایہِ نہٕ تُہۍ کانٛہہ وٕچھان آسِوٕ، یہِ جانوَرَن نیٖہُن ذبح کٔرِتھ۔ ہُمۍ نیوٗ گاسہٕ بنہِ تل، ہۄکھ ژاو باتھ روٗمَس منٛز، ہۄکھ ژاو مکانَس تل، ہۄکھ ژاو کُچھِ تل، بیٛاکھ ژاو قبرِ منٛز۔ تہٕ ٲسۍ سٲری کۄکَر پوٗت کیٛاہ ہٮ۪تھ؟ لیکن پیٖر گوٚو یورٕ تہِ زِندٕ کۄکُر ہٮ۪تھ، اورٕ تہِ آو۔ ہُمن آو موقعہٕ، ہے وٕچھ سا نافرمان چون، تیٚلہِ تہِ چھُ ژےٚ أمۍ سٕے سۭتۍ تعلق۔ اَسہِ کٔر چٲنِس حُکمَس تعمیٖل، اَسہِ کوٚر أمِس ذبح۔ اَسہِ کوٚر یہِ تَتھ جایہِ ذبح، یَتھ جایہِ نہٕ اَسہِ کانٛہہ وٕچھان اوس۔ أمۍ کٔر ییٚتہِ تہِ نافرمٲنی۔ عبدالقادر جیلانی علیہ رحمہ صٲب وَنہٕ، گوٚبرا، ژےٚ کیٛازِ کوٚرتھ نہٕ کۄکَر پوٗت ذبح؟ دوٚپنَس، میانہِ اُستاد، میں جس در پہ گیا، میں جس گھر پہ گیا، میں جس مقام پہ ٹھہرا، وہاں میں نے ایک کو دیکھتے دیکھا، وہاں میں نے ایک کو دیکھتے دیکھا۔ میں کسی اوٹ میں آ جاتا، پہاڑی کے دامن میں آ جاتا، پہاڑی کی چوٹی پہ آ جاتا، لیکن میں نے وہاں ایک کو دیکھا جس کو کوئی روک نہیں سکتا، جس کی نگاہوں کو کوئی ڈکا نہیں سکتا۔ دوٚپنَس، سُہ کُس؟ دوٚپنَس، وهو الله تعالى، وهو خالق الأرض والسماوات، وهو محيط بكل شيء بعلمه۔ مےٚ وٕچھ سۄ ذات، وہ ذات خدا ہے۔ بہٕ کُس دروازٕ تھاوٕ تٔمِس بٕتھِ کَنہِ؟ بہٕ کُس پوٚٹ تھاوٕ تٔمِس برونٛٹھ کَنہِ؟ میں نے ہر جگہ اللہ کو پایا ہے، میں نے ان کو خود کو دیکھتے ہوئے پایا ہے۔ بہٕ کَتھ جایہِ کَرٕ ہا کۄکَر پوٗت ذبح؟ اُستادَن ووٚنُکھ، وٕچھوا یہِ پیٖر کیٛازِ چھُ مےٚ پسنٛد؟ یہی ہے اس کا ایمان، یہی ہے اس کی غیرت اور یہی ہے اس کا عقیدہ۔ یِہوٚے وجہ چھُ کہِ اُستاد تہِ چھُ أمِس کُن جُکان۔ اَسہِ چھُ نبی پاک علیہ الصلوۃ فرمان، ییٚلہِ اکھ اُمتی یژھان رۄبَس سۭتۍ کیٛاہ کَرُن؟ ملاقات، تو وہ نماز پڑھتا ہے۔ نمازِ منٛز چھُ سُہ کٔمِس سۭتۍ ملاقات کران؟ مسلہٕ کِتھ کٲٹھۍ؟ بوٗزِو کِتھ کٲٹھۍ، اَتھ پٮ۪ٹھ تہِ دِیِو دھیان۔ بُتھِ کالہِ ٲسۍ سٲنۍ مٲلۍ آسان پنجاب کُن، ٲسیا آسان؟ اچھا، یا اگر نیٚچوُے اوس آسان، مول اوس گرِ آسان، یہِ نیٚچوٗ اوس مٔنٛزۍ سوزان پارسل چِٹھۍ۔ گرِکٮ۪ن خۄش خبرا وغیرہ۔ یہِ مول اوس اَن پَڑھ آسان، أمۍ اوس نہٕ پوٚرمُت۔ یہِ اوس اَتھ کاغذَس نِوان گامہٕ کِس زانَن وٲلِس، ییٚمِس اردوٗ وۄتھان کران اوس۔ أمِس مٲلِس چھَنہٕ یہِ تہِ پَے کہِ اَتھ کاغذَس منٛز لیکھِتھ کیٛاہ چھُ۔ أمِس مٲلِس کۭژاہ اَمہِ کاغذُک احترام، یہِ چھُ اَتھ مۄنہِ کران گۄڈٕ، زَن چھُ اولادسٕے مۄنہِ کران۔ کیٛازِ؟ رِشتہٕ چھُنہ پوٚز آسان۔ یہِ چھُ اَتھ کاغذَس مۄنہِ کران، پارسلَس مۄنہِ کران، اَنَن وٲلِس مۄنہِ کران، نِنہٕ وٲلِس مۄنہِ کران، کیٛازِ أمِس چھُ پوٚز محبت آسان کٔمِس سۭتۍ؟ أمِس اولادَس سۭتۍ۔ مگر أمِس مٲلِس چھَنہٕ یہِ پَے آسان کہِ اَتھ کاغذَس منٛز ما آسہِ یہِ لیکھِتھ، مالے مےٚ کوٚرُے یورَے رِشتہٕ، بہٕ نا یِمَے وۄنۍ گَرٕ، ژٕ تہٕ چٲنۍ قبر گٔے ژےٚ حوالہٕ، چون گَرٕ تہٕ چون مکان گوٚو ژےٚ حوالہٕ، بہٕ یِمَے نہٕ وۄنۍ اور۔ أمِس چھَنہٕ یہِ تہِ پَے، یہِ تہِ ما آسہِ لیکھِتھ۔ أمِس چھَنہٕ یہِ تہِ پَے، یہِ کاغذ ما آسہِ ژوٗرِ ہُنٛد۔ أمِس چھَنہٕ یہِ تہِ پَے کہِ اَتھ منٛز ما آسہِ کینٛہہ غلط لیکھِتھ۔ مگر یُس اولادَس سۭتۍ محبت پوٚز چھُ، یہِ چھُ أمِس مٲلِس فٲطر کران۔ یہِ چھُ جایہِ جایہِ گژھان، "او، وٕچھِو، مےٚ کیٛاہ سوٗز نیٚچوۍ۔" اچھا، ییٚمہِ ساتہٕ وۄنۍ یہِ تحریٖر پَرنہٕ آیہِ، پَتہٕ کیٛاہ چھُ لیکھِتھ، أمِس مٲلِس کۭژاہ خوشی گژھان۔ یہِ چھُ اَتھ کاغذَس تھاوان کَتہِ تھَن پَتہٕ حفاظتہٕ سان پوٗرٕ زندگی۔ ییٚلہِ پَتہٕ یہِ بٔڑان تہِ چھُ، پَتہٕ پنٛنِس بَچَس کُنہِ دۄہ ہَن، "وٕچھ سا، یہِ چھے سۄے چٲنۍ چِٹھۍ، یۄس ژےٚ سوٗزٕتھ۔" اللہ تعالیٰ ہَن تہِ سوٗز قرآنِ پاک۔ یہِ چھُنہ پیغام اکھ۔ کٔژ پارٕ؟ 30 پارٕ، 140 سوٗرٕ۔ کم و بیش 6660 آیتہٕ۔ جبریٖل چھُ اَنان، رسول رحمت علیہ الصلوۃ والسلام چھُ اُمتس دِوان یہِ۔ کیٛاہ سٲنِس معاشرس اندر چھا ہُمہِ کاغذٕ کھۄتہٕ زیادٕ احترام قرآنِ پاکس؟ کیٛاہ چھُو تۄہہِ باسان؟ کتہِ چھُ؟ کاغذس چھِ حفاظت۔ قرآن پاک کٔڑِکھ وۄنۍ گرو منٛز، ژٲنِکھ کوٚت؟ مسجدن۔ دپان سانہِ چھُنہٕ گرِ چھُنہٕ وۄنۍ پرن وول۔ کتہِ چھُ احترام قرآن پاکس؟ قرآن پاکس چھُ احترام۔ اگر گاو رۄپیہِ 1.5 لچھس آیہِ اننہٕ، مولوی صٲبس آو وننہٕ، أمِس پَر سورہ رحمان، یہِ گژھِ نہٕ لتھ تُلٕنۍ کینٛہہ۔ تی گوٚوا؟ قرآن پاک آو استعمال کرنہٕ۔ اگر مکانس افتتاح گٔے، شروٗعات گٔے، نٔیِس مکانس منٛز چھُ اژُن، أنِو تہٕ پٔرِہُن کیٛاہ؟ ختمِ قرآن، یورٕ گژھِ نہٕ جِن اژٕنۍ۔ مُلٲزِم لوٚگ کانٛہہ تہٕ أنِو قرآن پاک تہٕ پٔرِو، تاکہِ أمِس گژھِ نہٕ نوکری ضبط گژھٕنۍ۔ اچھا، مول موٗد تہٕ پٔرِہُس قرآن پاک، بلکہِ مرنہٕ برونٛٹھ، ییٚلہِ نہٕ مرنس قٲبِل چھُ آسان نزدیٖک۔ مولوی صٲبَس چھُ فون یِوان، "مُفتی صٲب، نہ حظ، سورہ یاسین پَر کٔمِس؟ مٲلِس، یہِ گژھِ نیرُن۔" یہِ چھُنہٕ کٕہٕنۍ وَنان، "نہ حظ، بدل سوٗرٕ پَرُس، یہِ بچاو۔" یہِ چھُنہٕ وَننٕے کانٛہہ۔ اَتہِ کیٛاہ چھُ وَنان؟ سورہ یاسین پَرُس، یہِ کیٛاہ گژھِ؟ نیرُن۔ اچھا، ییٚلہِ وۄنۍ درٛاو، پَتہٕ کیٛاہ چھُ دَپان؟ وۄنۍ پٔرِوس پوٗرٕ قرآنِ پاک۔ سُہ تہِ کٔژمِس پٮ۪ٹھ؟ بعضے چھُ ژوٗرمِس پَران، بعضے پنٛنِس طریٖقَس۔ بہٕ چھُس کُنہِ ساتہٕ غور کران، اما سنا یَتھ گوٚو کیٛاہ یَتھ قومَس؟ ییٚلہِ أسۍ یِمن کٲنٛسہِ وَنان، "تۄہہِ کَمہِ موٗجوٗب چھُو قرآن پاک پَرُن؟" اورٕ چھُ جواب یِوان، "ثواب موٗجوٗب۔" کَمہِ موٗجوٗب؟ اچھا، أمِس مَرَن وٲلِس چھا اَمے دۄہ ثوابٕچ ضروٗرت کِنہٕ برونٛٹھ کُن تہِ؟ تۄہہِ کیٛاہ چھُو باسان؟ وٕچھ حظ، ییٚتِکۍ 50,000 ؤری تہٕ تَتیُک اکھ دۄہ چھُ برابر۔ ییٚتِکۍ 50,000 ؤری، تَتیُک، سۄ زندگی چھَنہٕ ختم گژھن واجِنۍ کینٛہہ۔ حساب کتابُک سلسلہٕ چھُ چلان۔ مثلاً، یہِ قبرِ ہُنٛد حساب کتاب، اگر کانٛہہ پھسیو، تٔمِس چھُ وسان پٲزار۔ مےٚ ؤنِو تُہۍ، تٔمِس چھا ثوابٕچ اَمی ژوٗرمِس پٮ۪ٹھٕے ضروٗرت کِنہٕ ہمیشہِ؟ ییٚتہِ چھُ لُکو ژوٗرمِس پٮ۪ٹھ پوٚرمُت بس۔ یُس یہِ پرن وول، ییٚلہِ سُہ تہِ مۄٹگُزار اَژان، دُبارٕ چھُنہٕ پرنہٕ یِوان أمِس مرن وٲلِس۔ وۄنۍ چھا أسۍ یہِ ثواب موٗجوٗب پران کِنہٕ بدل کُنہِ موٗجوٗب تہِ؟ کتہِ روٗد ثواب موٗجوٗب؟ أسۍ حظ چھِ ونان ثواب، مگر حقیٖقتس منٛز ما روٗد یہِ ثواب؟ کیٛازِ ثوابٕچ چھُ أمِس بیٚیہِ دۄہ تہِ ضروٗرت، بیٚیہِ دۄہ تہِ ضروٗرت۔ تیٚلہِ کیٛاہ گژھو أسۍ کرٕنۍ؟ کم از کم روزمرہ نہ صحیح، مگر کم از کم کانٛہہ مقدارا گژھو دۄہے سوزٕنۍ۔ مےٚ چھُ باسان، أسۍ چھِ ییٚمہِ موٗجوٗب پران أمِس 30 پار، ہُمہِ دۄہ پوٚرُس سورہ یاسین۔ کوٚت واتناونہٕ خٲطرٕ؟ مۄٹگُزار۔ 30 چھُس اَمہِ موٗجوٗب پران، یہِ نا گژھِ واپس کھسُن۔ اگر یہِ واپس کھوٚت، اَسہِ یۄس پراپرٹی تقسیٖم کٔر، یہِ نی بیٚیہِ۔ ارے، ثواب کے لیے کوئی پڑھتا ہی نہیں ہے۔ اگر ثواب خٲطرٕ کانٛہہ پرِ، رسول رحمت علیہ الصلوۃ والسلام فرموو، سورہ فاتحہ اکہِ پھِرِ پرنس چھُ 20 پارن ہُنٛد ثواب۔ کٔژِ پھِرِ؟ اور سورہ اخلاص اکہِ پھِرِ پرنس چھُ 10 پارن ہُنٛد ثواب۔ دۄیہِ پھِرِ پرِ 20 پارن، ترٛیٚیہِ پھِرِ پرِ ختمِ قرآن۔ اتھ ختمِ قرآنس چھُ اسہِ پونٛسن ہُنٛد ضروٗرت۔ اتھ لگہِ گھنٹہٕ واد۔ یہِ ختمِ قرآن چھُنہٕ پرنٕے کانٛہہ۔ یہِ ہیٚکہِ انسان آسٲنی سان پٔرِتھ۔ کوئی پڑھنے کے لیے تیار نہیں۔ ہُہ ختمِ قرآن چھِ أسۍ پران، میں تردید نہیں کرتا، یِم تُہۍ دٔچھُن کھووُر گٔژھِو، میں آپ کو مسئلہ سمجھا رہا ہوں۔ قرآن پاک چھِ أسۍ پننیو مفاداتو خٲطرٕ استعمال کران۔ ہم نے کبھی قرآن کو ہدایت کے لیے نہیں پڑھا ہے، ہم نے قرآن کو کبھی ایمان کے لیے نہیں پڑھا ہے۔ اَسہِ چھُ دُکان کھولُن تہٕ قرآن پاک، مکان کھولُن تہٕ، کبھی اس قوم نے قرآن کو ہدایت کے لیے کب پڑھا ہے؟ اس قرآن کو ہدایت کے لیے فاروق اعظم نے پڑھا ہے۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ درٛاے تلوار ہٮ۪تھ، سوانح نگار چھُ بیان کران، فاروق اعظمس چھِ تلوار اتھس کٮ۪تھ، أمِس سمکھیو وتہِ اکھ صحابی، دوٚپنس، "اے ابن خطاب، بأي شيء اردت، ژےٚ کوٚت چھُے گژھُن؟" دوٚپنس، "انی اقتل محمدا، بہٕ کرن تُہُنٛد پیغمبر از قتل۔" أمۍ ووٚنُس، "کیٛازِ؟" دوٚپنَس، "ہے، سُہ چھُ نٔوٕے نٔوٕے کَتھا وَنان، سُہ چھُ سانٮ۪ن کَنہِ پۄتلَن مذمت کران، ایسے کیسے ہو سکتا ہے؟ آج یا تو عمر رہے گا یا تمہارا محمد رہے گا۔" دوٚپنَس، "ہے، اس محمد پر قربان ہو جاؤں، ژٕ واتہٕ تور، تور واتنہٕ برونٛٹھ چھے تٔمِس پٮ۪ٹھ چون بیمہٕ لال تہٕ چٲنۍ بیٚنہِ قربان گٔمٕژ۔ ژےٚ چھُے اِرادٕ پیغمبر قتل کرنس؟ اس کی عزت، اس کی حرمت پر، اس کے تقدس و احترام پر چٲنۍ بیٚنہِ تہِ چھِ قربان تٔمِس پٮ۪ٹھ گٔمٕژ، چون بیمہٕ لال تہِ گوٚمُت۔ پہلے ان کی خبر لے لو۔" فاروق اعظمن بدلو وتھ، یہِ ووت کوٚت؟ أمۍ رٔٹ پنٕنۍ بیٚنہِ تہٕ پنُن بیمہٕ لال۔ مورخیٖن چھُ بیان کران، خوٗن پھاٹنووُکھ۔ أمۍ ووٚن بیٚنہِ، دوٚپنَس، "ژٕ ٲسٕکھ وٕنۍ کیٛاہ تامَتھ پران، ژٕ پَر، مےٚ ہاو سُہ۔" أمۍ دوٚپُس، "اگر ژٕ ابن خطاب چھُکھ، اگر ژٕ خطاب سُنٛد فرزند چھُکھ، اگر آپ کی رگوں میں خطاب کا خون ہے تو میں بھی اس کی لاڈلی ہوں، میں بھی اس کی بیٹی ہوں، میری رگوں میں بھی اسی کا خون دوڑتا ہے۔ اگر ژٕ باقٕے کھوژنایہِ ہَکھ، مگر مےٚ ہیٚکَکھ نہٕ کھوژنٲیِتھ۔ میں نے قرآن پڑھا ہے، لیکن سون قانون چھُ یہِ، لا یمسہ الا المطہرون، اتھ ہیٚکہِ نہٕ ناپاک انسان تھپھ کٔرِتھ۔ ادٕ چھُکھ خطاب سُنٛد لڑکہٕ چھُکھ، اگر ژےٚ قرآن پاک بوزُن چھُے، میرا قانون یہ ہے، گۄڈٕنیتھ یہِ غسل کٔرِتھ، تیٖتِس کالس دِمے نہٕ تھپھ کرنہٕ۔" جھکا دیا بہن نے کس کو؟ فاروق اعظم کو۔ حالت کفر میں جو کسی سے ڈرنے والا نہ تھا، کسی کے سامنے جھکنے والا نہ تھا۔ یہِ فاروق اوس زمانہ کفرس اندر یوٗتاہ سخت۔ مسلمان ٲسۍ نہٕ ببانگہِ دۄہل بانگ دِوان، لیکن أمِس بٲیِس کوٚر مقابل کٔمۍ؟ بیٚنہِ کوٚرُس۔ دوٚپنَس، "بہٕ دِمے نہٕ قرآن پاکس تھپھ کرنہٕ۔" ابن خطاب گوٚو مجبوٗر، أمۍ کوٚر غسل۔ اور مورخیٖن چھُ بیان کران، ترٛےٚ آیتہٕ پجہِ۔ سورہ طٰہٕچ ترٛےٚ آیتہٕ آیہِ پرنہٕ، فاروق اعظم کی دل کی دنیا بدل گئی۔ دوان دوان آو محمد عربی علیہ الصلوۃ والسلام ہٕنٛدِس خدمتس اندر۔ صحابہ چھِ وٕچھان، تلوار کجکھ کُمو منٛز۔ حضورو فرمو، فاروق انتقام کے لیے نہیں آیا ہے، یہ پگھل چکا ہے، یہ ٹوٹ چکا ہے، اس کو میرے در کی ضرورت ہے۔ اب یہ وہ نہیں ہے، اب یہ یہ ہے۔ کیازِ کہِ حضور ٲسۍ دۄن متعلق دعا منگان، اللہم اعز الاسلام بعمرین، رۄبا میٲنِس اسلامس کر سربلندی عطا دۄیو عمرو منٛز أکۍ سٕنٛدِ ذٔریعہٕ، یا تہٕ عمر بن ہشام ابو جہل، یا تہٕ عمر بن خطاب فاروق۔ دوٚپنکھ، اپنی نیاموں سے تلواریں مت نکالو، اب یہ ابن خطاب کی حیثیت سے نہیں آ رہا ہے، اب یہ فاروق اعظم بننے والا ہے۔ یہ مراد پیغمبر ہے، یہ مراد رسول ہے۔ میں نے اس کے لیے جلوت اور خلوت میں رب کے سامنے رویا ہے۔ میں نے کعبے کی غلاف پکڑ کر، کعبے کے مقام ملتزم کو چھو کر میں نے رب سے دعا مانگی ہے کہ ربا، تیرے دین کو عمر بن خطاب کی ضرورت ہے۔ آج یہ پگھل کے آیا ہے، یِہنٛدٮ۪ن قدمن ترٲیِو نظر، لہذا پنٕنۍ تلوار تھٲیِو۔ اوٚتھن آو، دوٚپنَس، فداک ابی و امی یا رسول اللہ، اے ٹاٹھہِ پیغمبر، چلو ہاے میون مول موج قربان۔ یہِ ؤنۍ تو، یُس کلام تۄہہِ پٮ۪ٹھ یہِ نٲزِل سپدن، اس نے تو فاروق کے دل ہی کو بدل دیا ہے، یہِ کلام کیٛاہ چھُ؟ اور اس کلام کی جب حضور تلاوت فرمایا کرتے تھے، مکہ کی مشرک، تِم ٲسۍ پننٮ۪ن مہمانن دپان، بے غٲرتو، کنن ترٲیِو کیٛاہ؟ اوٚنٛگجہِ تھٲیِو منٛز۔ اس محمد نے ایک ایسا لشکر تیار کر رکھا ہے، جس لشکر میں صدیقیت کا امام فاروق اعظم نہیں، حضرت صدیق اکبر ہے۔ وہ اتنا مجنون ہے، حضور کے قرآن کا اتنا دیوانہ ہے، اتنا پروانہ ہے، جب قرآن پڑھتا جاتا ہے، رحمت کے فرشتے زمین پہ اتر کر ان کی تلاوت سنا کرتے ہیں۔ جب جانوروں کا گزر ہوتا ہے، وہ جانور لوگ اپنا لشکر روک لیتے تھے، وہ ریوڑ رک جایا کرتا تھا اور صدیق اکبر کی تلاوت سنا کرتے تھے۔ لہذا او ظٲلمو، ییٚلہِ مہمان بٔنِتھ ٲسِو یِوان، کنن ٲسِو کیٛاہ ترٛاوان؟ میرے عزیز دوستو، اس قرآن نے ان کافروں کو بدل تو دیا۔ ہم جو مسلمان ٹھہرے، مسلمان گھرانوں میں ہزار ہزار قرآن کے نسخے ہیں، پر آج تک میرا دل نہ بدلا۔ تیٚلہِ بدلیوا قرآنِ پاک؟ بدلا تو تیرا ضمیر بدلا ہے میرے دوستو۔ أمۍ قرآنِ پاکن بدلو، کفر بدلووُن۔ صحابہ کل تک کافر تھے، جو ان کی پچھلی زندگی ہے، قرآن آیا، وہ اسلام میں جوق در جوق داخل ہوتے چلے جا رہے ہیں۔ أسۍ مسلمان گرن منٛز زٲمٕتۍ، أسۍ کٕمن مسلکن تہٕ جماعتن پٮ۪ٹھ لڑٲے کران؟ ارے دوستو، اپنے ضمیر سے سوال پوچھو۔ ژےٚ چھے نہٕ یتھ عمرِ منٛز نمازِ حفاظت گژھان۔ کبھی آپ نے اپنے آپ کو جھنجھوڑا؟ ژےٚ چھےٚ یِمن 60 ؤرین قرآن پاکس زانٛہہ نظر دِژمٕژ؟ نیٚبرٕ کنہِ چھُکھ وانہٕ پیٚٹھۍ پٮ۪ٹھ بجہِ بجہِ کتھٕ کران۔ ارے اللہ کہتا ہے، بہٕ چھُسو مسجدِ منٛز انتظارس۔ بے غیرتا، تو اللہ کے انتظار کو بھی جو ہے، بے حرمتی کے نظر کر دیتا ہے۔ آ جاؤ، میں ملاقات کے لیے بیٹھا رہا ہوں۔ ؤلِو یِیِو، بہٕ دِمہو۔ ییٚتہِ کر لڑٲے ٲس اورادِ فتحیس پٮ۪ٹھ، لیکن اورادِ فتحیس منٛز یُس پیغام چھُ، اس کو سب نے بھول دیا۔ یہاں ہر کوئی لڑتا ہے، ہے، ہُہ چھُ ہُتھ کٔنۍ نماز پران، یہِ چھُ یِتھ کٔنۍ۔ ارے، یہ کوئی لڑنے کی بات ہے؟ مسئلہ یہ ہے کہ نماز کُس چھُنہٕ پران، لڑو اس کے ساتھ، اختلاف کٔرِو تٔمِس سۭتۍ۔ اکھ چھُ ہُمہِ طریٖقہٕ پران، بیٛاکھ چھُ ییٚمہِ، مگر پڑھتا تو ہے نا۔ پران چھُنا، کم از کم عزت کے قابل ہے۔ یُس نہٕ پرنٕے، سُہ چھُ نیٚبرٕ کنہِ شراب خانس پٮ۪ٹھ، اس کو ہر کوئی سلوٹ مارتا ہے، لڑٲے مسجد منٛز گژھان۔ یہ کوئی امت ہوئی؟ یہ کوئی اسلام ہوا؟ یہ کوئی دین کی تعلیم ہوئی؟ ان کو سینے سے لگا، یُس یتھ طریٖقس منٛز پرِ، پرن۔ کیازِ کہِ اَسہِ چھُ مرکز اکھ، سُہ گوٚو خانہ کعبہ، مگر وَتہٕ چھُ ژور۔ کٔژ؟ وَتہٕ کٔژ چھِ؟ وَتہٕ چھِ اَسہِ ژور۔ وۄنۍ دَپہِ کانٛہہ وَنہٕ پُہُک نا، اسلام آبادَس تھاوو اَکھ وَتھ یَپٲری ہوت۔ شہر کِنۍ تہِ چھُ یُن کوٚت؟ کۄلگوم گۄڈٕ۔ کۄلگامہِ پٮ۪ٹھ یِن تِم وَنہٕ پوہ، اَدٕ اَژن تِم اسلام آباد۔ نہ، نہ، نہ۔ مرکز چھُ اَکھ، اَتھ منٛز چھُ اتفاق۔ وَتہٕ چھِ الگ الگ، اَتھ منٛز چھِ لُکَن ہٕنٛدِ خٲطرٕ آسٲنی۔ سجدٕ چھِ أسۍ کٔمِس کران؟ وۄنۍ پرِ کانٛہہ ہُمہِ طریٖقہٕ نٮ۪ماز، کانٛہہ پرِ۔ ارے، جھگڑا کیوں ہے؟ کم از کم مرکز چھُنا اَکوے، طریٖقہٕ چھُ الگ، لیکن یہ طریقے بھی اللہ نے رکھے ہیں۔ اتھ منٛز کیٛاہ لڑٲے؟ اچھا، بہٕ کرٕ تۄہہِ اکھ کتھ عرض، یِم تُہۍ مگر یہِ دِلس پٮ۪ٹھ نِیِو، میں سمجھانے کے لیے کہتا ہوں۔ ییٚتہِ چھِ أسۍ کینٛژن مسلن بنٲومٕژ حنفی اہل حدیث لڑٲے۔ میں مسئلہ سمجھاؤں گا، بہٕ کرٕ نہٕ کٲنٛسہِ ہٕنٛز تردید کینٛہہ۔ ییٚمِس دِلس منٛز خلوص آسہِ، تِہنٛزِ عملہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ تکلیف۔ یہ بات یاد رکھو، سُہ کانٛہہ تہِ ٲسِن، مُسلمان آسہِ، تٔمۍ سٕنٛدِ عملہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ تکلیف کینٛہہ۔ بخاری شریفس منٛز چھُ اکھ حدیث پاک، چیپٹر چھُ پٮ۪ٹھ کنہِ کتاب الحج، تتھ منٛز چھُ اکھ چیپٹر یِوان، باب بناء الکعبہ، خانہ کعبہ بناونُک مسئلہٕ۔ اچھا، بہٕ کرٕ تۄہہِ سوال، حضوٗرن ہٕنٛز کانٛہہ عمل ہیٚکیٛاہ اُمت کہِ گُمرٲہی ہُنٛد سبب بٔنِتھ؟ کیٛاہ چھُ خیال تُہُنٛد؟ اگر کانٛہہ وَنہِ یہِ ہن، تِہُنٛد ایمان ما روٗد؟ امت کے مفاد کو بچانے کے لیے، امت کے اتحاد کو بچانے کے لیے، امت کو گمراہ ہونے سے بچانے کے لیے، بوٗزِو حضوٗرو کیٛاہ اکھ عجیب و غریب اکھ کارنامہٕ کوٚر پیش۔ رسول رحمت علیہ الصلوۃ والسلام چھُ اکہِ دۄہ بِہِتھ پننِس گرس اندر، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ موٗجوٗد۔ دوٚپنس، عائشہ، اسلامس گٔے ییٖژاہ ترقی، مال و دولت آو یوٗتاہ زیادٕ کہِ خانہ کعبس کرہاو أسۍ تعمیٖر تیُتھُے یُتھ تعمیٖر ابراہیم علیہ الصلوۃ والسلام کوٚر۔ اللہ پاک یژھِن تور واتُن ہر کٲنٛسہِ مُسلمانس اخلاصن۔ خانہ کعبہ یُس چھُ، اتھ چھُو تۄہہِ وُچھان صفا مروہ کہِ طرفہٕ اکھ حصہٕ، تتھ چھِ أسۍ ونان حطیمِ کعبہ۔ تتھ چھِ أسۍ ونان، سُہ چھُ کعبٕے، سُہ چھُ کعبکُے حصہٕ۔ اگر کانٛہہ حٲج حج کرِ، طواف کوٚرُن، پتہٕ گوٚو سُہ باے پاس، حطیٖم ترٛووُن یَلہٕ، ژاو مٔنٛزۍ خانہ کعبس أنٛدۍ، تٔمۍ سُنٛد طواف ووٚتھ نہٕ نکھٕ، اس لیے کہِ شرط چھُ خانہ کعبس أنٛدۍ أنٛدۍ مُکمل طواف کرُن۔ حطیمِ کعبہ چھُ کعبے، حطیمِ کعبہ چھُ، سُہ چھُنہٕ کعبہٕ نٮ۪بر کینٛہہ، لیکن تتھ کیٛاہ چھُ تعمیٖر کم، حکمت گٔے الگ بات، لیکن سُہ کیٛازِ چھُ کم روٗدمُت؟ حضور علیہ الصلوۃ والسلام ہٕنٛدِس دورٕ برونٛٹھ یُس خانہ کعبس تعمیٖر اوس، خانہ کعبس چھُ چوٗنٛکہِ ہر کانٛہہ احترام کران، تتھ اوس اکھ قانوٗن، یہِ نہ سا گژھِ حرام پونٛسو تعمیٖر گژھُن، بس حلال پونٛسہٕ، حلال پونٛسہٕ، حلال پونٛسہٕ۔ حلال پونٛسُک تعمیٖر گوٚو، خانہ کعبس کھٔتۍ ہپٲرۍ ژور دیوار، حطیمِ کعبس پوشو نہٕ حلال تعمیٖر، تعمیٖر تھوٚوُکھ تٔتھی، مگر ہیوٚر کھوٚر ہیٚژ نہٕ، دوٚپُکھ، اس کو حرام سے بچانا ہے۔ حضور علیہ الصلوۃ والسلام بنے پیغمبر، مکہ شریفٕکۍ 23 ؤری گٔے، مدینہ پاکس منٛز گُزٲرِکھ 3 ؤری، فتوحات گٔے، غزوات گٔے، مالِ غنیمت آو واریاہ زیادٕ، خانہ کعبس ہیٚکہِ ہا نہٕ مُکمل تعمیٖر گٔژھِتھ۔ حضوٗرو فرموو اکہِ دۄہ اماں عائشہس، عائشہ، مےٚ چھُ دِل یژھان کہِ خانہ کعبس کرٕ ہا مُکمل تعمیٖر، لیکن اکھ مفاد چھُ مےٚ، یتھ مفاد کِس وجہس پٮ۪ٹھ بہٕ مُکمل تعمیٖرس چھُس نہٕ اجازت دِوان۔ یِمو وُچھ 23 ؤرین اتھ یُتھُے تعمیٖر، یِمو وُچھ نہٕ مُکمل تعمیٖر۔ اگر یِم آز اتھ مُکمل تعمیٖر وُچھن، خبر یہِ وجہ ما بنہِ، یِم ما کھسن اسلام نِش پتھ۔ کمہِ نِش کھسن پتھ؟ ارے مسئلہ سنو، مسئلہ حضور کی بات ہے، حضور کا عمل۔ حضور چھُ فرمان، لُکن ہُنٛد مزاج چھُ کمزور، یِمن چھُ خانہ کعبس سۭتۍ عقیدت الگ اعتبار۔ اگر یِم آز وُچھن تھوڑا تبدیلی، یہِ ما بنہِ یِہنٛدِ گُمرٲہی ہُنٛد وجہ؟ نتہٕ چھا نبی سُنٛد عمل گُمرٲہی ہُنٛد وجہ بنان؟ ہاں؟ تو اگر اُمت اکہِ طریٖقہٕ نماز چھِ پران، دِیِو تِمن تمے طریٖقہٕ پرنہٕ۔ ہُم چھِ پران ہُمہِ طریٖقہٕ، دِیِو تِمن تمے طریٖقہٕ پرنہٕ۔ ژٕ کتھ اژکھ تِہنٛزِ مسجد فتنہٕ تُلنہٕ خٲطرٕ؟ تِم اژن چانہِ مسجد فتنہٕ تُلنہٕ خٲطرٕ۔ یہ کہاں مسئلہ ہے؟ اگر شریعت وہ بھی ہے، ہے، شریعت یہ بھی ہے، ہے۔ یِم چھِ یتھ پٮ۪ٹھ عمل کران، دِ یِمن اتھ پٮ۪ٹھ عمل کرنہٕ۔ ہُم چھِ ہۄتھ پٮ۪ٹھ عمل کران، دِ تِمن۔ ییٚتہِ کیٛاہ چھُ گوٚمُت؟ ییٚتہِ چھُ بدل مرض۔ یُس بہٕ عرض کر، یہ میں مسئلہ کی بات نہیں کر رہا، یہِ چھُس بہٕ مرضٕچ، بٮ۪مارِ ہٕنٛز کتھ کران۔ حنفی والٮ۪و چھُ تھوٚومُت ذہنس منٛز کہِ نمازِ پتہٕ چھُ آمیٖن وارٕ وارٕ پرُن۔ چلو ٹھیٖک چھُ۔ یہِ تۄہہِ دٔچھُن کھوٚر دِیِو مسلہٕ بوٗزِو۔ اہل حدیث برادری چھِ زورٕ پران۔ نہ چھُ زورس مذمت، نہ چھُ وارٕ وارس مذمت۔ امیُک مطلب پرُن چھُ۔ پرُن چھُ۔ حنفیس ییٚلہِ اہل حدیث لرِ آسہِ، سُہ چھُنہٕ تِہنٛدِس ضدس منٛز وُٹھٕے کھولان۔ سُہ چھُنہٕ تِہنٛدِس ضدس منٛز۔ اچھا، مطلب مسلہٕ بوٗزِو۔ اہل حدیث چھُ تیوٗتاہ زورٕ پران، ہُمِس چھُ کن پھٹان۔ وۄنۍ ؤنِو مےٚ تُہۍ، ہُہ چھُ دَپان مےٚ چھُ زورَس دٔلیٖل، ہُہ چھُ دَپان مےٚ چھُ وارٕ وارَس دٔلیٖل، ہُہ چھُ ہُمِس پریشان کران، یہِ چھُ، اس میں کہاں حدیث ہے؟ حدیث چھُ وارٕ وارَس تہِ، حدیث چھُ کَتھ تہِ۔ چون زورٕ اَژِ میٲنِس دِلَس، میون دِل کرِ تَتھ سلام تہٕ احترام، مگر چون زورٕ چھُنہٕ جہر، یہِ چھُ شر، یہِ چھُ میانٮ۪ن کَنَن پھاٹناوان۔ ییٚمِس ارادٕ آسہِ بیٚیِس تکلیف واتناوُن، یہ کہاں حدیث پر عمل ہوا؟ تۄہہِ چھو میٲنۍ کتھ سمجھ یِوان؟ حضور نے امت کے اتحاد کو بچانے کے لیے دوٚپُکھ خانہ کعبس کرنہٕ بہٕ وۄنۍ بیٚیہِ تعمیٖر، تاکہ امت گژھِ نہٕ اختلافس اندر مبتلا گژھٕنۍ۔ اتہِ چھُنہٕ مزٕ لگنٕے اتحادس، اتہِ چھُنہٕ مزٕ لگنٕے اتحادس۔ کوئی ایک گھڑی ہو کہ یتھ منٛز أسۍ اتحادس منٛز یِوان چھِ، ہم ایک دوسرے کو پریشان کرتے ہیں۔ لہذا بہٕ چھُسو اتھٕ گٔنڈِتھ درخواست کران، آپ عبادت پہ جم جاؤ۔ اگر عبادتس طریٖقہٕ الگ الگ چھِ، یہِ چھُ امت کہِ خٲطرٕ آسٲنی۔ أمِس گوٚو آسان یہِ طریٖقہٕ، پٔرِن یِہوٚے۔ ہُمِس گوٚو آسان ہُہ طریٖقہٕ، پٔرِن۔ لیکن مسئلہ ہے پڑھنے کا۔ مفتی تقی عثمانی صٲب چھُ اَسہِ نزدیٖک مُلکٕکۍ اکھ بٔڑ بار، یہِ ہسا عالمگیٖر شخصیت۔ تِمو فرموو، دوٚپُکھ، بہٕ اوسُس اَکہِ دۄہ ٹرینہِ منٛز، کوٚر مےٚ سفر۔ اتہِ ہسا وُچھ مےٚ نوجوان زبردست بحث کران۔ یِمو اوس ٹاپک تُلمُت، دٲر چھےٚ زیٹھراوٕنۍ کِنہٕ ژھوٚٹ تھاوٕنۍ۔ دوٚپُن، بہٕ چھُس یِہٕنٛز گُفتگوٗ بوزان، گنٹہٕ اوٚڑ گنٹہٕ گوٚو، بہٕ چھُس یِہُنٛد یہِ ہسا یہِ ڈِسکس بوزان۔ مےٚ دوٚپ، بہٕ دِمہٕ ہا یِمن نظر، یِم کٕم چھِ؟ ییٚمہِ ساتہٕ مےٚ نظر دِژ، یِم وٕچھ مےٚ دۄنوَے کلیٖن شیو کٔرِتھ۔ کتھ پٮ۪ٹھ؟ بحث کتھ پٮ۪ٹھ چھُ چلان؟ اکھ مۄٹھ چھا تھاوٕنۍ کِنہٕ اکھ مۄٹھ؟ اچھا، کم از کم ٹھیٖک چھُ، یِمن چھُ اختلاف چلان۔ دۄیو منٛز آسہِ نا توتہِ، ییٚمِس یُس نظریہ چھُ، یُس دپان اکھ مۄٹھ، تٔمِس آسہِ اکھ مۄٹھ۔ یُس دَپہِ ہے نہ اکھ مۄٹھ نہٕ کینٛہہ، کم از کم تٔمِس آسہِ تَمہِ کھۄتہٕ کم۔ یُتھُے مےٚ نظر دِژ، یِم ٲسۍ پننٮ۪ن ہمشیرن ہِوی دۄنوَے، یِمن ٲسۍ بُتھۍ بالکل صاف۔ پتہٕ ووٚن مےٚ تِمن، آپ کو اس بحث سے کیا فائدہ دیا، یُس بحث نہٕ تۄہہِ کُنہِ نتیٖجس واتنایہِ، آپ کو کیا فائدہ حاصل ہوا؟ أسۍ چھِ یِمن چیٖزن منٛز بحث کران، یُس نہٕ، نہ چھُ ہوے دوٚر ماننہٕ خٲطرٕ تیار، نہ چھُ۔ تو میں عرض کر رہا ہوں، نماز، الصلاۃ الصلاۃ، نماز کٔرِو پابندی۔ رسول رحمت علیہ السلام، قرآن پاکس منٛز چھُ مضموٗن، اور حضرات بزرگان دین، اَتہِ چھِ کِتاب اکھ یِوان، مدارسن اندر چھُ موجود، کتاب الکبائر، حضرت امام ذہبی رحمۃ اللہ تعالیٰ علیہ۔ اتھ کتابہِ اندر چھِ تِمو قرآن چہِ آیتہٕ احادیث جمع کٔرمٕتۍ تِمن گۄناہن متعلق یِم بٔڑۍ بٔڑۍ گۄناہ چھِ۔ تتھ منٛز چھُ تِمو ژوٗرِم چیپٹر کوٚرمُت الرابعۃ بترک الصلاۃ، نماز ترٛاونس متعلق۔ تتھ منٛز چھُ تِمو اکھ عجیب و غریب واقعہ لیوٚکھمُت۔ بنی اسرائیل قومس اندر ٲس اکھ خاتوٗن اکھ، نبیو منٛز چھِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام قدرے ٲسمٕتۍ تیزٕے مزاج۔ یِمو چھِ ملکُل موتس اکہِ دۄہ أچھ پھاٹنٲومٕژ۔ ملکُل موتس تہِ زبردست جبروت وٲلۍ پیغمبر ٲسۍ۔ اور نبوتُک قانوٗن چھُ، اکھ نبی چھُ مزاجن نرم آسان، بیٛاکھ چھُ گرم آسان، اکھ نرم بیٛاکھ گرم، اکھ نرم بیٛاکھ۔ رسول رحمت علیہ الصلوۃ والسلام ٲسۍ مزاجن نرم۔ حضورو فرموو اکہِ دۄہ، "لو کان بعدی نبی لکان عمر"، اگر مےٚ پتہٕ کانٛہہ پیغمبر ہیٚکہِ ہا بٔنِتھ، اگر نبوتُک سلسلہٕ روزِ ہا، تیٚلہِ بنہِ ہا کُس؟ حالانکہ تمام صحابہ کرامو منٛز چھُ ساروی کھۄتہٕ زیادٕ فضیلت وٲلۍ صحابی کٕم؟ ابو بکر۔ ییٚتھٮ۪ن کیٛازِ کٔرۍ پیغمبر صٲبو صدیق اکبر نظر انداز تہٕ انتخاب کُہُنٛد کوٚرُکھ؟ اتھ چھِ علماء یِہوٚے وضاحت کران۔ نبی ٲسۍ چوٗنٛکہِ جمال وٲلۍ، نبی ٲسۍ چوٗنٛکہِ، اگر امہِ پتہٕ پیغمبر یی ہا، اگر قانوٗن یہِ آسہِ ہا، مگر روٗد نہٕ یہِ قانوٗن، تیٚلہِ یی ہا امہِ پتہٕ جلال وول۔ صدیق اکبر اوس پانہٕ کیٛاہ؟ جمال وول۔ سُہ اوس نہٕ جلال وول۔ تہٕ قانوٗنن کٔمِس اوس یُن؟ تیٚلہِ اوس جلال وٲلِس یُن، فاروق اعظم رضی اللہ تعالیٰ۔ لیکن ییٚمہِ ساتہٕ پننہِ زندگی اندر کٲنٛسہِ امامتُک ووٚنُکھ، رسول رحمت علیہ الصلوۃ والسلامن یُس مرض وفات اوس، سُہ روٗد واریاہن دۄہن۔ روایتن منٛز چھُ، اما عائشہ رضی اللہ تعالیٰ عنہا چھِ بیان کران کہِ حضورو فرموو عائشہس، عائشہ، صحابہ کرامو پٔرا نماز؟ فرمووُکھ، نہ حض، تِم چھِ انتظارس تُہنٛدِس، تُہنٛدِ موجودگی منٛز کُس پرناوِ نماز؟ تُہنٛدِ موجودگی منٛز؟ حضورو فرموو، أنِو آب۔ غسل کوٚر رسول رحمت علیہ الصلوۃ، مگر غشی آیہِ، بیٚیہِ گٔے بے ہوش۔ تپھ تہٕ بُخار اوس یوٗتاہ زیادٕ۔ روایتن منٛز چھُ آمُت کہِ اگر سُہ بُخار دُنیہکٮ۪ن سمندرن تقسیٖم گژھِ، یۄس آبس گرماونہٕ اعتبار ساروی کھۄتہٕ بٔڑ ڈگری چھِ، تیوٗتاہ گرم گژھِ آب کتھ؟ یوٗتاہ بُخار اوس محمد عربی علیہ الصلوۃ۔ بعض عارفیٖن چھُ بیان کران، یہِ دعا موٚنگ پانہٕ پیغمبر صٲب۔ اتٮ۪ن چھِ عارفیٖن سوال کران، یہِ کیٛازِ موٚنگُکھ؟ دوٚپُکھ، یُس بُخار میٲنِس اُمتس یِیہِ، میٲنۍ اُمت ہیٚکہِ نہٕ سُہ بُخارٕچ مشقت برداشت کٔرِتھ، سُہ بُخار یِیِن مےٚ پیغمبرس، مگر میٲنۍ اُمت گژھِ نہٕ مُصیبتس منٛز پھسٕنۍ۔ دوستو، کۭتٮ۪ن احساناتن ہُنٛد حق کرو أسۍ ادا، ہاں؟ اما عائشہ چھِ بیان کران، بہٕ ٲسٕس آبہٕ پٔٹۍ کران، مےٚ اوس نہٕ محسوٗسٕے گژھان بہٕ چھَس ہُنٛدُر آب تُلان۔ پۄہر تہِ اوس نہٕ لگان یہِ آب خۄشٕک گژھان۔ ییٖژاہ گرمی تہٕ یوٗتاہ بُخار اوس کٕمن کھسان؟ حضوٗرو موٚنگ دُعا، اللہم انی اعوذ بک من سکرات الموت و غمرات الموت۔ یِہوٚے شدت تکلیف اوس بوقتِ موت کہِ بُخارن اوس یوٗتاہ اثر غٲلب کوٚرمُت۔ حضوٗرو فرموو کہِ موت کہِ شدت نِش بچٲیِو اے باری تعالیٰ مےٚ تہٕ میٲنِس اُمتس۔ یۄس شدت میٲنِس اُمتس پٮ۪ٹھ وسہِ، سۄ ترٛٲیِو کٕمن پٮ۪ٹھ؟ حضور نے اپنے آپ پر اس مشقت کو برداشت کیا، مگر اُمت گژھِ نہٕ پریشان گژھٕنۍ۔ اما عائشہ رضی اللہ عنہا چھِ بیان کران، حضوٗرو کوٚر غسل مگر بے ہوش گٔے۔ کیٛازِ؟ بُخار اوس واریاہ زیادٕ، ییٖژاہ شدت ٲس بُخارٕچ۔ حضوٗرو فرموو، صحابہ کرامو پٔر نماز، حضرت تِم حض چھِ انتظارس، تِم نہ حض پرن تۄہہِ بغٲر۔ دوٚیہِ پھِرِ کوٚرُکھ غسل۔ یُتھُے غسل کوٚرُکھ، تھوٚد ؤتھۍ تہٕ بیٚیہِ گٔے بے ہوش۔ ترٛیٚیِمہِ پھِرِ، ییٚلہِ ترٛیٚیِمہِ پھِرِ تہِ یِہوٚے حالت سپدے، فرمووُکھ، مروا ابا بکر فلیصل بالناس۔ ابو بکر صدیقس فرمٲیِو، امامت کُن کرِ؟ صدیق اکبر رضی اللہ تعالیٰ۔ روایتن منٛز چھُ آمُت، مسندس اندر چھِ روایت، معجمس اندر چھِ روایت، ابن عباس رضی اللہ تعالیٰ عنہ، پِترٕ بوے حضوٗرن ہُنٛد، اور حضرت علی، یِم تہِ ٲسۍ پِترٕ بٲے، یِمو تُلۍ پننٮ۪ن مبارک کاندہائے شریفن پٮ۪ٹھ رسول رحمت علیہ الصلوۃ۔ اور روایتن منٛز چھُ وجر رجلہ، حضوٗرن ہٕنٛدۍ مبارک پایہِ ٲسۍ زٔمیٖنس کیٛاہ کٔرِتھ؟ کٲشِر پٲٹھۍ وَنو کھگڑِ، مگر شوٗبہِ نہٕ یَتھ جایہِ تہِ لفظ وَنُن۔ تِم ٲسۍ، یعنی کہِ ییٖژاہ ٲس ضعیفی تہٕ ناتوٲنی آمٕژ بوجہ مرضہٕ اور دادِ، کہِ حضوٗر ٲسۍ نہٕ پنٕنۍ پایہِ مبارک ہٮ۪کان ڈکھرٲیِتھ، مگر نٮ۪ماز کٔرٕکھ نہٕ ترک۔ میٲنیو عزیٖز دوستو، ییٚتہِ چھِ جوانن تہِ نٮ۪ماز معاف، ییٚمِس وۄنۍ نزُل کوٚرُن تہٕ تٔمِس چھُ رٮ۪تہٕ کِس رٮ۪تس معاف۔ یُس وۄنۍ ہسپتال گوٚو تہٕ تٔمِس چھُنہٕ مسجد بُتھ وٕچھنٕے جٲیِز۔ ییٚمِس وۄنۍ آپریشن کوٚرُکھ تہٕ تٔمِس چھُنہٕ مسلے، تٔمِس کیٛاہ وَنو۔ دوستو، پیغمبر کو دیکھو، پیغمبرس چھُنہٕ حسابٕے کِتاب آسان۔ واضح بات ہے، نبیَس چھُنہٕ حسابٕے کِتاب۔ اگر نبی بظٲہِر نٮ۪ماز پرِ ہن تہِ نہٕ کینٛہہ، یِم کَمہِ بنے پیغمبر؟ یِمن لگہِ حسابٕے کِتاب۔ لیکن اس کے باوجود نماز کو کبھی نہیں چھوڑا ہے۔ زٕہٕے تہِ ترٛوو۔ یہِ ٲس سۄ ٲخری نماز۔ صدیق اکبر رضی اللہ تعالیٰ عنہ گوٚو نٮ۪ماز پرناوان پرناوان محسوٗس۔ تشریف اوٚن کٕمو؟ رسول رحمت علیہ الصلوۃ۔ احترام اوس یہِ، صدیق اکبر لگہِ کیٛاہ کھسنہِ؟ حضوٗرو فرموو، قف، قف، قف علی مکانک، پننہِ جایہِ ٹھٔہرِو، پننہِ جایہِ ٹھٔہرِو۔ پتھ کُن مہ کھٔسِو۔ لیکن صدیق اکبر چھُ بیان، روایتن منٛز چھُ کہِ بہٕ حض چھُس دِلہٕ کِنۍ کمزور۔ اَسہِ حض اوس زندگی ہُنٛد قانوٗن یہِ، أسۍ روزو پُشتِ نبوتس پٔتۍ کِنۍ، أسۍ کتہِ ترٛاوہو تۄہہِ پننِس پُشتس پتھ کُن؟ بلکہِ چھُ أکِس غزوس متعلق مسلہٕ، اکھ صحابی اوس حضرت قعقاع رضی اللہ تعالیٰ عنہ۔ بٕتھِ ٲسۍ کُفار ٲسۍ تیٖر چلاوان حضوٗرن۔ کٕمن ٲسۍ چلاوان؟ حضوٗرن۔ صحابی حضرت قعقاع رضی اللہ تعالیٰ عنہ آو بٕتھِ۔ یہِ چھُ دَپان، بہٕ کَرٕ ہا یِمَن تیٖرَن مُقابل، حضوٗرَن گژھِ نہٕ کانٛہہ تیٖر لَگُن۔ وۄنۍ چھِ زٕ شکلہٕ۔ اگر بہٕ تیٖرَن کُن بُتھ کَرٕ، بہٕ ہٮ۪کہٕ تیٖرٕ رُکٲوِتھ۔ نہ لَگہِ مے زخم، نہ لَگہِ پیغمبرَس۔ لیکن اَتھ منٛز چھُ یہِ اندیشہِ کہِ میون پُشت گٔے حضوٗرَن ہٕنٛدِس رویے پاکَس کُن۔ یہِ چھُنہٕ مےٚ برداشت۔ حضرت قعقاعن پھیُر پنُن مواجہ حضوٗرن ہٕنٛدِس رویے نبوتس کُن۔ یِم تہِ تیٖر آیہِ، تِم آیہِ کٕمن؟ تِہنٛدٮ۪ن شانن۔ مگر پنُن تھڑ کوٚرُکھ نہٕ حضوٗرن کُن۔ یہاں کیا مسئلہ چل رہا ہے؟ صدیق اکبرن تہِ کوٚر نہٕ یہِ گوارٕ کہِ حضوٗر یی میٲنِس پُشتس کُن۔ حضوٗر، حضرت صدیق کھٔتۍ کیٛاہ؟ پتھ پتھ۔ حضوٗرو فرموو، تُہۍ ٹھٔہرِو۔ مگر صدیقس گٔے نہٕ یہِ گوارٕ۔ پتہٕ یُتھُے باسیو رسول رحمت علیہ الصلوۃ کہِ صدیق اکبرس گژھِ نہٕ یہِ غٲرت، حضوٗر آیہِ صدیق اکبرس لرِ۔ حضوٗرو کٔر صدیق اکبرس امامت، صدیق اکبر چھُ کٕمن امامت کران؟ امتس امامت کران، مگر اس موقع پر نماز نہ چھوڑی۔ حضوٗرو فرموو، "واستعینوا بالصبر والصلاۃ"، یہ قرآن کا مضمون بھی ہے، حدیث کا۔ اے امت، اگر تُہۍ کُنہِ مشقتس منٛز پھٔسِو، اللہ کے سامنے آ جاؤ۔ یُس تہِ تۄہہِ مسلہٕ آسِوٕ، ییٚلہِ تُہۍ رۄبس برونٛٹھ کَنہِ عاجزی، انکسٲری بصورتِ نماز کٔرِو، تُہُنٛد مسلہٕ گژھِ حل۔ اکھ صحابی چھُ حضرت انس، أمِس ٲس کُنیت ابو معلق، میٖم عٲن لام تہٕ قاف، قاف سے قرآن، سُہ معلق۔ یِم ٲسۍ زٕ صحابی، اکھ اوس انس بن مالک رضی اللہ تعالیٰ عنہ۔ یُس انس بن مالک اوس، أمِس اوس ماجہِ ناو صعصع، یا بیٛاکھ روایت چھِ صعنصا، بیٛاکھ روایت چھِ اُمِ سلیم۔ ییٚمہِ ساتہٕ نبی پاک علیہ الصلوۃ والسلام مدینہ پاک تشریف اوٚن، دَپان مدینہ پاکٕکۍ لۄکٕٹۍ بٔڑۍ درٛاے سٲری، ہے حضوٗر ہسا چھُ پکان، حضوٗر، کیٛازِ وٕچھمٕتۍ ٲسۍ نہٕ بظٲہِر، کمو کمو ٲسۍ وٕچھمٕتۍ، لۄکٹیو بچو۔ تَتھ منٛز درٛاو حضرت انس، یہِ اوس 10 وُہُر تَمہِ دۄہ۔ دوٚپُن، بہٕ تہِ وٕچھن کُس؟ محمد عربی علیہ السلام۔ مگر بچن ہُنٛد اوس یوٗتاہ زیادٕ جمگٹ کہِ أمۍ ہیوٚک نہٕ رسول رحمت علیہ الصلوۃ والسلام وٕچھِتھ۔ بڑٕ مایوٗس گوٚو ماجہِ نِش آو، مےٚ وُچھ نہٕ پیغمبر صٲب۔ یِہِنٛدِ ماجہِ دوٚپ پنٛنِس گوٚبرَس، دوٚپنَس، "وۄتھ، أسی گژھو وۄنۍ۔" یُتھُے حضوٗر علیہ الصلوۃ والسلام ابو ایوب انصاری رضی اللہ تعالیٰ عنہ تِہِنٛدِ گرِ رُکے، حضرت انس سٕنٛز موج اُمہِ سلیم، أمۍ تُل پنُن 10 وُہُر بچہِ، گٔے کوٚت؟ رسول رحمت علیہ الصلوۃ والسلام۔ دوٚپنَس، "یا رسول اللہ، بہٕ لٔجسَے چانٮ۪ن مُبارک قدمن قۄربان۔ یہِ حض چھُ میون نیٚچوٗ۔ مردو زنیو دِتوٕ تۄہہِ تحفہٕ۔ مےٚ نِش چھُنہٕ تحفہٕ کٕہٕنۍ، مےٚ نِش چھُ تحفہٕ میون اولاد انس۔ میٲنۍ ڈِمانٛڈ چھِ یہِ، میون بچہٕ بنٲوہُن پنُن خٲدِم۔ یہِ بنٲوہُن پنُن خٲدِم۔" یہِ اُمہِ سلیم ٲس عطر کٕنان، أمِس اوس تجارت، عطر ٲس یہِ کٕنان۔ لیکن ییٚلہِ رسول رحمت علیہ الصلوۃ والسلام مدینہ پاک تشریف اوٚن، یہِ ٲس ہر دۄہ یِوان حضوٗرن نِش، تِہنٛدِ جبیٖنِ نبوت پٮ۪ٹھ ٲس تُلان کیٛاہ؟ عرقِ مُبارک، یَتھ أسۍ کٲشِرۍ پٲٹھۍ عٲرق چھِ وَنان، مگر نبیَس مُتعلِق چھُنہٕ یہِ لفظ ٹھیٖک، أسۍ وَنو عرقِ مُبارک۔ حضوٗر ٲسۍ پننہِ جبیٖنِ اطہر پٮ۪ٹھ عرقِ مُبارک تُلان تہٕ بوتلہِ منٛز ترٛاوان۔ پتہٕ ٲس اُمہِ سلیم پننہِ عطرِ بوتلن منٛز اَمیُک اکھ اکھ قطرٕ ترٛاوان۔ یِم عرب و عجمٕکۍ لُکھ أمِس نِش عطر ٲسۍ نِوان، تِم ٲسِس وَنان، "نہ چھِ مدینہ پاکس اندر یِژھ عطر موٗجوٗد، نہ چھِ مکہ شریفس، نہ عربس منٛز، نہ عجمس منٛز۔ یہِ عطر کتہِ چھکھ ژٕ انان؟ یہِ چھَنہٕ دُنیہٕچ عطر۔" دوٚپکھ، "یہِ عطر چھِ جبیٖنِ اطہرُک اکھ معجزٕ۔" یہِ ٲس یِہوٚے عطر پتہٕ کٕنان۔ تو حضرت اُمہِ سلیمن کوٚر پنُن نیٚچوٗ پیش کٕمن برونٛٹھ کنہِ؟ رسول رحمت علیہ۔ دوٚپنس، "یہِ حض کٔرِہُن پننِس خدمتس منٛز قبوٗل۔" حضوٗرو بنوو حضرت انس پنُن خٲدِم۔ 94 کِنہٕ 123 وُہُر چھُ حضرت انس انتقال کران۔ کٔژ وُہُر؟ حضوٗرن ہٕنٛز خدمت ژھٕنہِ نہٕ ترٛٲوِتھ۔ دوٚیِم کتھ کٔر ماجہِ عرض، ییٚلہِ ماجہِ آسہِ نا پننِس اولاد سُنٛد دود، سۄ چھِ سُے منٛگان یُس تِہنٛدِس مقصدس منٛز اہم چیٖز آسہِ۔ دوٚپنس، "اے ٹاٹھہِ پیغمبر، یِہنٛدِ خٲطرٕ کٔرِو دُعا۔" حضوٗرو منٛگۍ حضرت انس بن مالک سٕنٛدِ خٲطرٕ ژور دُعا۔ اللہم بارک لہ فی عمرہ، رۄبا، یِہنٛزِ عمرِ کٔرِو برکت عطا۔ کٔمِس؟ حضرت انس، صحابی رسول۔ و بارک لہ فی ولدہ، یِہنٛدٮ۪ن اولادن کٔرِو برکت۔ و بارک لہ فی مالہ، یِہنٛدِس مالس کٔرِو۔ واغفر لہ، بیٚیہِ کٔرِو أمِس کیٛاہ عطا؟ اور انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران، لُکو بوٗزِو، یِم ژور دُعا حضوٗرو منٛگۍ، بہٕ چھُس پننیو چشمو تِم چیٖز وٕچھان کہِ ترٛےٚ دُعا گٔے میٲنِس حقس منٛز قبوٗل۔ ژوٗرِم دُعا چھُ مغفرت، اُمید چھم کہِ بعدِ وفات آسہِ مغفرت تہِ۔ ژور ترٛےٚ دُعا گٔے قبوٗل۔ تِم کِتھ کٔنۍ گٔے قبوٗل؟ أمِس صحابیَس میلے تمام صحابو منٛز زیادٕ عمر، 103 ؤری کِنہٕ 104 ؤری چھُ انتقال کران۔ حضوٗرن چھِ 11 ہجری منٛز وصال گژھان، أمِس چھُ کتھ منٛز گژھان؟ 94 ہجری اندر۔ 104 ؤری چھُ بعضے لیکھان، بعضے اتھ چھِ مختلف اقوال یِوان۔ تہٕ 94 ہجری اندر چھُ یِمن وصال گژھان۔ پتہٕ چھُ ونان پانہٕ انس، دپان، بہٕ تھوٚکُس وۄنۍ پننہِ زندگی منٛز عٲش کٔرِتھ، وۄنۍ وٕچھ مےٚ دُنیا۔ کُجا حضوٗر 24 گھنٹہٕ میانٮ۪ن چشمن برونٛٹھ کنہِ، وۄنۍ گٔے کٔژ ؤری؟ 60 ؤری گٔے، بہٕ چھُس نہٕ رسول رحمت علیہ السلام، یتھ زندگی روٗد وۄنۍ مزٕ۔ مےٚ گٔے عمرِ ییٖژاہ برکت کہِ بہٕ تھوٚکُس وۄنۍ زندگی عٲش کٔرۍ کٔرۍ۔ وۄنۍ چھُس بہٕ یژھان یہِ زندگی گژھِ ہا ختم گژھٕنۍ، مےٚ گژھِ ہا مُلاقات کُہُنٛد حٲصِل۔ اکھ دُعا گوٚو یہِ قبوٗل۔ اور اولادن ہٕنٛز برکت، دپان 102 بچہِ ٲسۍ أمِس۔ کٔژ؟ 100۔ اور پانہٕ چھِ بیان کران، دپان 98 بچہِ چھِ مےٚ پننیو اتھو دفن کٔرمٕتۍ۔ 98 بچہِ چھِ مےٚ، ییٖژاہ عمر میلے، بچو کھۄتہٕ تہِ زیادٕ عمر۔ تِمو منٛز آسہٕ 78 کورِ، باقٕے ٲسۍ لڑکہٕ۔ یہِ گٔے اولادن ہٕنٛز برکت۔ اور مالس کۭژاہ برکت ٲس، زِراعتس۔ یِم باقٕے صحابہ، یِمن کھٔزرٕ کُلۍ ٲسۍ، باقٕے کُلۍ، تِمن ٲسۍ ؤریَس منٛز سالانہ اَکہِ پھِرِ مٮ۪وٕ وسان۔ دپان، میٲنِس باغس ٲسۍ دۄیہِ پھِرِ وسان۔ اور صحابہ ٲسۍ انتظارس آسان، ییٚلہِ انس والہِ، یہِ ہسا مٮ۪وٕ وٲلِتھ تقسیٖم ٲسۍ گژھان، یِم ٲسۍ دپان، یتھ مٮ۪وس چھُ باقیو مٮ۪وو مُقابل زیادٕ، یہِ کیٛاہ مزٕ تہٕ مِٹھاس۔ کیٛازِ؟ اتھ اوس دُعا دیُتمُت کٕمو؟ محمد عربی علیہ الصلوۃ۔ اور ژوٗرِم دُعا اوس مغفرت۔ ییٚلہِ صحابی رسول تہٕ تتہِ نَے چھُ مغفرتُک سوال، یہِ تہِ گژھِ نہٕ کینٛہہ۔ یہِ چھُ سُہ انس۔ بیٛاکھ انس یُس مےٚ عرض کوٚر، أمِس ٲسۍ ونان حضرت انس ابو معلق رضی اللہ تعالیٰ عنہ۔ دوٚپُن، رسول رحمت علیہ الصلوۃ والسلام فرموو، ییٚلہِ کُنہِ ساتہٕ کُنہِ حٲدثس منٛز پھٔسِو، بذریعہ نماز کٔرِو پننِس پانس مدد۔ کُنہِ تہِ مسلس منٛز پھٔسِو۔ کیٛازِ؟ نمازِ منٛز چھُو تۄہہِ رۄب برونٛٹھ کَنہِ، یہِ تۄہہِ رۄب دیٖوٕ مسلہٕ حل کٔرِتھ، سُہ دیٖوٕ نہٕ تۄہہِ بیٛاکھ مسلہٕ حل کٔرِتھ۔ مگر توجہ الی اللہ، ژےٚ گژھی پَے آسٕنۍ بہٕ کیٛاہ چھُس پَران۔ مگر غٲفِل مُسلمانس چھُنہٕ وُنہِ تہِ الحمد شریٖفُک مطلبٕے پَے تران کہِ اَمیُک مطلب۔ ترجمہٕ تہِ چھُنہٕ اَسہِ سیوٚد گژھان، الفاظ تہِ چھِنہٕ اَسہِ سیوٚد گژھان۔ پرو سورہ فاتحہ، زیرِ زبرِ چھِ آسمان زمیٖن فرق، سُہ تہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ ترجمہٕ چھَنہٕ کَتھٕے، پَتہٕ تَمِچ پرٛوننسیشن، پَتہٕ تَمِکۍ مخرج ٹھیٖک کَرٕنۍ، یہِ چھُ اَکھ لینٛگتھی مسلہٕ۔ اچھا، کُس یی برونٛٹھ کُن؟ بہٕ کرٕ تۄہہِ مسلہٕ اکھ عرض، تۄہہِ ما گوٚو ژیر؟ وُنہِ چھُ ٹایم۔ مسلہٕ اکھ بوٗزِو، ذِمہٕ دار حضرات چھُو، سنجیدٕ انسان چھُو، بوٗزِو۔ نمازِ منٛز چھُ مُختٔلِف فرض۔ فرض چھُ تَتھ عملہِ وَنان، مٔشِتھ تہِ چھُنہٕ یہِ برداش، اگر مٔشِتھ گوٚو۔ زٲنِتھ مٲنِتھ ترٛاوٕنۍ چھَنہٕ کَتھٕے۔ نمازِ منٛز چھُ گۄڈٕنیُک فرض تحریمہ۔ اَکھ گوٚو تکبیٖر، بیٛاکھ گوٚو تحریمہ۔ تحریمہ چھُ فرض۔ دوٚیِم، کھڑا روزُن، یُس نہٕ بٮ۪مار آسہِ، یُس کھڑا ہیٚکہِ روٗزِتھ۔ ترٛیٚیِم، رکوع کَرُن۔ ژوٗرِم، سجدٕ کَرُن۔ پوٗنٛژِم، ٲخری التحیات کَرُن۔ بیٛاکھ فرض چھُ اَتھ منٛز قرات کَرٕنۍ۔ کیٛاہ کَرٕنۍ؟ بہٕ زَن پرٛژھو تۄہہِ بُزرگن تہٕ نوجوانن سوال، اگر کٲنٛسہِ اِنسانن تکبیٖرِ تحریمہ کوٚرُے نہٕ، اَتھٕ گٔنٛڈِتھ، رکوع کوٚرُن، سورہ فاتحہ زَمہِ سورہ پوٚرُن، رکوع کوٚرُن، سجدٕ کوٚرُن، قعدہ اخیرہ کوٚرُن، سلام پھِرُن، نماز ؤژھا نکھٕ؟ ہاں؟ تُہۍ کَمہِ یقیٖن چھِو وَنان نماز ؤژھٕس نہٕ نکھٕ؟ اس لیے کہِ أمِس کیٛاہ پیوٚو؟ فرض۔ اگر یہِ مٔشِتھ تہِ أمِس گژھِ ہا، مگر ییٚتہِ ژھُن أمۍ زٲنِتھ مٲنِتھ ترٛٲوِتھ۔ اچھا، تحریمہ کوٚر أمۍ، رکوع کوٚر أمۍ، مگر سجدٕ کوٚر أمۍ اَکوے، أمِس ووتھا فرض نکھٕ؟ تُہۍ کیٛاہ فتویٰ دِیِو؟ نماز ؤژھ نہٕ نکھٕ؟ سورُے کینٛہہ کوٚرُن، ٲخری التحیات کوٚرُن نہٕ کینٛہہ، نماز ؤژھا نکھٕ؟ یِتھَے کٲٹھۍ ییٚتہِ تۄہہِ یہِ مسلہٕ یاد چھُو کہِ اگر فرض کانٛہہ مٔشِتھ گوٚو، نماز ختم، زٲنِتھ مٲنِتھ نماز گٔے ختم۔ یِتھَے کٲٹھۍ نمازِ منٛز قرآنِ پاک صحیح پرُن تہِ چھُ فرض۔ نمازِ منٛز قرآنِ پاک، اکھ گوٚو یہِ کٲشِر دَپان کٲشُر قرآن، سُہ چھُنہٕ فرض، سُہ چھُ گۄناہ۔ قرآنِ پاک نمازِ منٛز صحیح طریٖقس منٛز پرُن چھُ فرض۔ اگر اتھ منٛز زیرِ زبرِ غلطی گٔے، انسان چھُ کُنہِ ساتہٕ کُفرس واتان، انسان ہیٚکہِ سیوٚد کٲفِر گٔژھِتھ۔ مےٚ اوس ترٛالہٕ اَکہِ دۄہ أکِس جایہِ پروگرام، یِتھَے کٲٹھۍ مغرب تا عشاء، یُتھُے امام صٲب نماز چھُ پران، أمۍ پوٚر صراط الذین انعمت، بہٕ دِمہٕ نہٕ لُقمہٕ، مگر اَمہِ ساتہٕ دیُت مےٚ صراط الذین انعمت، أمۍ پوٚر بیٚیہِ صراط الذین انعمت، مےٚ دیُت دوٚیِم لُقمہٕ۔ یُتھُے أمۍ ترٛیٚیِمہِ لٹہِ پوٚر، مےٚ ژٔٹ نماز۔ مےٚ توٚر فِکرِ أمِس کۄس غلطی گٔے۔ یُتھُے یِمو سلام پھِر، یِمو ووٚن گۄڈٕنیُک لفظ، ہے، یہِ کُس بے ادب اوس مےٚ پٔتۍ کِنۍ لُقمہٕ دِوان؟ خیر، تٔمِس اوس پننہِ جایہِ یقیٖن، بہٕ چھُس ٹھیٖک کران، شاید مہ گٔے پٔتمِسٕے غلطی۔ مےٚ اوس تَمہِ ساتہٕ بدل کیٛاہ تامَتھ عرض کرُن، پتہٕ سمجھو سُہ مسلہٕ مےٚ 1.5 گنٹس۔ کۭتِس؟ ییٚتھٮ۪ن ہٮ۪کو نہٕ تۄہہِ بہٕ بیٛاکھ 1.5 گنٹہٕ ہٮ۪تھ، البتہ تَمیُک خُلاصہٕ نِچوڑ کرٕ بہٕ تۄہہِ بیان۔ اتھ منٛز چھِ أسۍ دُعا منٛگان، اہدنا الصراط المستقیم، رۄبا، اَسہِ کر کیٛاہ وتھ عطا؟ سیوٚد۔ صراط الذین انعمت علیہم، تِمن لُکن ہٕنٛز وتھ، تِمن نبیَن ہٕنٛز وتھ، صدیقن، شہداہن، صلحن ہٕنٛز وتھ، یِمن نبیَن، صدیقن، شہداہن پٮ۪ٹھٕ ژےٚ پروردگارن یا تۄہہِ پروردگارن کیٛاہ کوٚر؟ یہِ ژےٚ یا تۄہہِ۔ یہِ چھُ اکھ گوٚو first person, second person, third، یہِ چھُ سیکنڈ پرسن یِوان۔ ژےٚ پروردگارن انعام کوٚر۔ بیٛاکھ گوٚو انعمت مےٚ، یہِ گوٚو فرسٹ پرسن۔ زبرِ تہٕ پیشس کۭژاہ فرق گٔے؟ اے رۄبا، اَسہِ کر تِمن نبیَن ہٕنٛز وتھ عطا، یِمن نبیَن پٮ۪ٹھ ژےٚ پروردگارن انعام کوٚر۔ یہِ کوٗتاہ رُت لفظ چھُ۔ امام صٲب چھُ پران، اے رۄبا، اَسہِ کر تِمن نبیَن، صدیقن، شہداہن ہٕنٛز وتھ عطا، یِمن نبیَن پٮ۪ٹھ مےٚ امام صٲبن انعام کوٚر۔ یہِ روٗدا امام صٲب کِنہٕ خۄدا صٲب؟ کیٛاہ دعویٰ کوٚر؟ فرعونن گوٚو فرعون، وقال فرعون انا ربکم، یہِ گوٚو ناوُن۔ صراط الذین انعمت، یہِ گوٚو پروناوُن۔ ناوُن گوٚو کٲفِر، پروناوُن کیٛاہ گوٚو؟ اور سٲری چھِ دَپان ناوُنَس تہٕ پروناوُنَس چھَنہٕ فرق آسان، اَتہِ چھِ لفظن ہُنٛد اُتار چڑھاو آسان، دۄنوٕنی چھُ مطلب کُنُے آسان۔ ہُمۍ کوٚر ڈایریکٹ، بہٕ حظ چھُس خۄداے، أمِس ووٚن ساروٕے، ژٕ کیٛاہ چھُکھ؟ کٲفِر۔ ییٚمۍ کوٚر پروناوُنَس منٛز، بہٕ چھُس خۄداے، أمِس چھِ سٲری وَنان، نہ حظ، امام صٲبَن پٔر آز رٕژ نٮ۪ماز۔ کُفُر گوٚوا کِنہٕ نہٕ؟ یِہوٚے وجہ چھُ، مےٚ ژٔٹ نٮ۪ماز۔ نٮ۪ماز پھُٹ۔ مےٚ دۄہرٲے تِم نٮ۪ماز، مےٚ دوٚپ نٮ۪ماز دۄہرٲے۔ دوستو، یہِ گٔے زیرِ زبرِ ہٕنٛز تبدیٖلی۔ ییٚلہِ ییٚتہِ وَنو نا بُزرگس کٲنٛسہِ، زیرٕ بدلے، دَپان، آسمان پیوٚو زٔمیٖنَس پٮ۪ٹھ، ہتا یہِ کیٛاہ گوٚو؟ یِم حظ چھِ لۄکچہِ کَتھٕ، یِم چھَنہٕ زیادٕ، یِم چھَنہٕ کِہیٖنۍ کَتھٕے۔ سڑکن چھُ سپیڈ بریکر یِوان تھاونہٕ، کیٛازِ؟ چھُنہٕ حظ یِوان سڑکن یِوان تھاونہٕ؟ یہِ سپیڈ بریکر کُس کران فالو؟ تمام۔ ایمبولینس چھےٚ کران یہِ فالو؟ نہ، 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 سۄ چھَنہٕ کران کینٛہہ۔ نارٕ گٲڑۍ، بم گٲڑۍ یَتھ وَنان، تَتھ تہِ چھُ، اگر سُہ دۄن ژورَن ٹاس تہِ دِیہِ، تٔمِس چھِ، کیٛازِ؟ یہِ چھُ ایمرجنسی خٲطرٕ، اور سۄ گٲڑۍ چھِ پانَے ایمرجنسی ہُنٛد مسلہٕ حل کرنہٕ خٲطرٕ۔ عام گاڑٮ۪ن چھُ قانوٗن، سپیڈ بریکر کٔرِو فالو، یُس نہٕ کرِ، تٔمِس کیٛاہ ژھیٚنہِ؟ چالان۔ لیکن اگر ایمبولینس گٲڑۍ آسہِ پکان، تٔمِس آسہِ اتھ منٛز کانٛہہ پیشنٹ، سُہ چھُنہٕ اتھ سپیڈ بریکرس وٕچھان، تٔمِس اگر ٹریفک پُلیٖس وٕچھان چھِ، سُہ ہیٚکہِ تٔمِس چالان تہِ کٔرِتھٕے۔ کیٛازِ؟ تٔمِس چھِ پَے، یہِ چھُ لُکن ہٕنٛدِ حفاظتہٕ خٲطرٕ۔ یہِ سپیڈ بریکر چھُ کٕہٕنٛدِ خٲطرٕ؟ لُکن ہٕنٛدِ حفاظت۔ اور یہِ چھُ وٕنکیٚس کٲنٛسہِ اِنسانس حفاظتہٕ خٲطرٕ درٛامُت۔ اگر یہِ اتٮ۪ن تھوڑا ویٹ کرِ، مُمکِن چھُ ہُہ ما گژھِ ملکُ الموتس حوالہٕ، لہذا أمِس چھُ سپیڈ بریکر۔ مسئلہ یہ ہے، قرآن پاکس تہِ چھُ سپیڈ بریکر۔ کتٮ۪ن چھُ رُکُن اور کتٮ۪ن چھُنہٕ رُکُن۔ ییٚتھٮ۪ن رُکُن فرض چھُ، پتہٕ رُکیو نہٕ انسان کینٛہہ، یہِ ہیٚکہِ کُفرس منٛز سیوٚد أژِتھ۔ ییٚتھٮ۪ن رُکُن اوسُس، پتہٕ رُکیو نہٕ کینٛہہ، یہِ ہیٚکہِ کُفرس منٛز أژِتھ۔ اور تِم سپیڈ بریکر چھِ قرآن پاکس پٔتۍ کِنۍ لیکھِتھ، یتھ اسرار تہٕ رموز چھِنہ لیکھِتھ پٔتۍ کِنۍ، سُہ چھُ مستقل اکھ چیپٹر یتھ أسۍ ونان چھِ علمِ قرات۔ ییٖتِس کالس نہٕ انسان سُہ سمجھِ، قرآن پاکٕکۍ لفظ ہیٚکہِ نہٕ انسان سیوٚد پٔرِتھ۔ مےٚ کوٚر یہِ کمہِ موٗجوٗب عرض؟ ییٚلہِ اتھ فرضس منٛز کوتٲہی گژھان چھِ، نٮ۪ماز کیٛاہ گٔے وۄنۍ تیٚلہِ؟ گٔے نہٕ نٮ۪ماز خراب؟ گٔیا؟ تُہۍ چھُوا مانان کِنہٕ یہِ نہٕ؟ ہُمن ژورن ووٚنوٕ تۄہہِ سارنٕے، اہن حظ، نٮ۪ماز حظ پھُٹ۔ مگر یتھ چھُو نہٕ تُہۍ جواب دِوان۔ اتھ چھُ وجہ یہِ چیٖز کہِ یہِ چھُنہٕ اَسہِ پانس ٹھیٖک، امہِ موٗجوٗب چھِ أسۍ ژھۄپہٕ کٔرِتھ بیٚہوان۔ اور عجیٖب مسلہٕ چھُ یہِ، اَسہِ چھِ بٔستِین اندر آسان چلان قرٲنی کُتُب خانہٕ، یہِ حظ مکتب، ییٚتہِ أسۍ سٲنۍ لۄکٕٹۍ بچہِ پران، یہِ ہسا قرآن پاک ٹھیٖک کران۔ لۄکٹِس بچس چھےٚ نٮ۪ماز پرٕنۍ فرض؟ اگر نہٕ سُہ پرِ، گۄناہ گار گژھِ؟ یہِ نٮ۪ماز کٔمِس فرض؟ بٮ۪مار چھُ بُڈٕ، علاج چھُ چلان پوٗتِس۔ کٔمِس؟ بٮ۪مار کُس چھُ؟ ییٚمِس سرجری کرٕنۍ چھُ، سُہ چھُ بُڈِ بب۔ مگر یِمو تُل یِہِنٛدِ بدلہٕ کُس زوٚر، سوٗزُکھ کوٚت؟ ہسپتال۔ مےٚ ؤنِو، یہِ گرٕ چھا عقل مند کِنہٕ بیوقوف؟ کیٛاہ چھُ وَنان؟ نٮ۪ماز چھِ فرض بُزرگس، نٮ۪ماز چھِ فرض بالغس۔ أمِس گژھِ اَتھ منٛز رکوع ٹھیٖک گژھُن، أمِس گژھِ اَتھ منٛز تحریٖمہ ٹھیٖک گژھُن، أمِس گژھِ اَتھ منٛز قرآن پاک ٹھیٖک گژھُن۔ مگر أسۍ چھِ قرآن پاک ٹھیٖک کٔمِس کران؟ ییٚمِس بچس نٮ۪ماز فرض چھِ۔ یہِ فرض تو آپ پر ہے۔ ژےٚ چھُتھ پننِس فرضس نظر دِژمٕژ، دپان بہٕ چھُس نا بُڈٕ۔ بہٕ کیٛاہ چھُس؟ لُکن ہٕنٛزن نۄشن بے عزت کرنہٕ وِزِ چھُنہٕ یہِ بُڈٕ آسان۔ یہِ چھُ سارنٕے ایکس رے کران سڑکہِ پٮ۪ٹھ، ہُہٕنٛز نۄش گٔے یِژھ، یِہٕنٛز نۄش گٔے یِژھ، یِہٕنٛز گٔے۔ ژےٚ چھےٚ یِہوٚے ذِمہٕ دٲری خۄدایَن تھٲومٕژ؟ اَتھ منٛز کۄس ذِمہٕ دٲری ٲسٕے ژےٚ؟ تَتھ منٛز چھُ یہِ برونٛٹھ برونٛٹھ۔ ییٚمہِ ساتہٕ أمِس رۄبَس برونٛٹھ کَنہِ نٮ۪ماز پَرنُک مسلہٕ چھُ یِوان، تَمہِ ساتہٕ کیٛاہ دَپان یہِ؟ ہَتہٕ حظ بہٕ چھُس نا کٲشُر، بہٕ ما چھُس یہِ عربی، مےٚ چھُنہٕ عربی تَگان۔ ییٚلہِ پَتہٕ یہِ ڈاکٹرَس نِش گژھان، ہسا ڈاکٹر صٲب، مےٚ گٔے آز مِسٹیک۔ کیٛاہ حظ یہِ؟ مےٚ کھیٚے ٹمیٹو، تِم ہسا آیہِ بویِل کرنہٕ۔ یۄس میٛٲنۍ وایِف چھِ، أمِس ووٚن ڈاکٹرَن، دوٚپنَس، حٲج صٲب، ژےٚ کیٛاہ عُمر چھُے؟ دوٚپنَس، 55 منٛز ژاوُس۔ دوٚپنَس، ژٕ چھُکھا کانوٮ۪نٹ پَران؟ دوٚپنَس، نہ۔ آکٕسفٲرڈ گوٚمُت؟ دوٚپنَس، نہ۔ دوٚپنَس، یہِ اِنٛگلِش یوٗتاہ پرٛوننسیشن، فرٛٮ۪نٛچ اِنٛگلِش، یہِ کَتہِ چھُکھ ژےٚ بوٗلمُت؟ دوٚپنَس، مےٚ چھُ نا عبدالرشیٖدَس لٔڑکہٕ، سُہ چھُ IMM پَران، سُہ چھُ پبلک سکوٗل پَران، تِمَن چھِ تَتہِ سپیٖکِنٛگ ہیٚچھناوان، بیٚیہِ تہِ کٕہٕنٛدِس لہجَس منٛز۔ افریٖکَن گوٚو الگ، امریٖکَن گوٚو الگ، ہُہُنٛد گوٚو الگ۔ سُہ چھُ شامَن مٲلِس اِنٛگلِش پٲٹھۍ لٮ۪کہٕ پانٛژھ شےٚ کَڑان، مےٚ تہِ گٔے تِم لٮ۪کہٕ یاد، اَمی موٗجوٗب آے مےٚ یِم وٲڈ پانٛژھ 10 کَتھ پٮ۪ٹھ؟ زیٚوِ پٮ۪ٹھ۔ ڈاکٹر صٲب چھُس ؤدۍ ؤدۍ وَنان، دوٚپنَس، عبدالرشیٖدَس منٛز بیٛاکھ لٔڑکہٕ حارث صٲب، یُس ژےٚ درسگاہ چھُتھ ترٛوومُت، سُہ چھُ صُبحن شامَن قرآنِ پاکَس تِلاوت کران، قرآنِ پاکٕچ پرٛوننسیشن مدِ نظر تھٲوِتھ۔ ژےٚ آسہِ سورہ فاتحہ بوٗزمُت، ژےٚ آسی پَتہٕ سورہ فاتحہ ٹھیٖک گوٚمُت۔ دوٚپنَس، نہ حظ، ژےٚ چھا؟ کیٛاہ چھا؟ ییٚلہِ 60 وُہُر بُزرگ قرآنِ پاکَس ظٲلِم، یہِ چھا یَتھ اِنتظارَس میٛانہِ مرنہٕ پَتہٕ لَگہِ مےٚ یِہوٚے قرآنِ پاک بکار؟ بلکہِ چھُس بہٕ یہِ مسلہٕ تہِ عرض کران، اگر ختمِ قرآن کران کران أکِس آیتس زیر گٔے غلط، اتھ چھا ختمِ قرآنُک ثواب؟ کچھ بھی نہیں۔ ییٚلہِ یِژھٕے ہِش آیت آسہِ پٔرمٕژ، صراط الذین انعمت علیہم، یہِ چھا ایمان کِنہٕ کُفر؟ رۄبا، یُس مےٚ کُفر کوٚر، امیُک جزا دِ کٔمِس؟ میٲنِس مٲلِس بٕڈِ ببس، تہٕ گوٚو کیٛاہ تٔمِس؟ لہذا میانیو عزیز دوستو، شاید آسِوٕ تۄہہِ میانہِ کتھٕ تھوڑا گۄبہِ باسان، لیکن تیار چھُس تۄہہِ بُزرگن گژھُن۔ ییٚلہِ نہٕ تُہۍ یتھ عمرِ اندر پننِس پانس پٮ۪ٹھ رحم کٔرِو، یتھ نٔیِس نسلس کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ ییٚلہِ نہٕ أسۍ پننہِ نٮ۪مازن سۭتۍ انصاف کرو، یتھ نٔیِس نسلس کیٛاہ ہٮ۪کو کٔرِتھ؟ یی چیٖز عرض کٔرِتھ حضرت امام ذہبی رحمت یِم تمام پس منظر برونٛٹھ کَنہِ تھٲیِتھ، اکھ خاتوٗن آیہِ حضرت موسیٰ علیٰ نبینا علیہ، تیز ٲسۍ مزاجن، حضرت، اے موسیٰ علیہ السلام، مےٚ حظ گوٚو گۄناہ، بوٚڑ بار گۄناہ گوٚو۔ حضرت موسیٰ ہن فرموس، کیٛاہ گۄناہ گوٚے؟ دوٚپنس، انک قد زنیت و ولدت ولدا ثم قتلت۔ مےٚ گٔے بدکٲری، مےٚ گٔے، یہِ کۄس آیہِ؟ زٔنۍ اکھ۔ سٲنۍ پٲٹھۍ ہیٚکہِ ہا چھُپٲیِتھ؟ ما ونہِ ہا، لیکن پیغمبرس برونٛٹھ کنہِ ہیٚکہِ نہٕ کانٛہہ چھُپٲیِتھ۔ یُس پیغمبر ونہِ ہو، فلٲنۍ خاتوٗن چھُ گۄناہ کوٚرمُت، سۄ أنۍ ہن برونٛٹھ۔ خاتوٗن آیہِ پانہٕ دِلہٕ سان توبہٕ کرنہٕ خٲطرٕ۔ اے موسیٰ علیہ السلام، تَلہٕ حظ رۄبس کُن کٔرِو عاجزی، مےٚ حظ گوٚو خطا، میانہِ خٲطرٕ چھا توبٕچ وتھ؟ اکھ کوٚر مےٚ بدکٲری، دوٚیِم زاو مےٚ پتہٕ بچہِ، حرام بچہِ، ترٛیٚیِم سُہ کوٚر مےٚ، کٔژ قتل گٔے؟ مےٚ کٔرۍ ترٛےٚ گۄناہ۔ بٔڑۍ بار گۄناہ، اکبر الکبائر۔ حضرت موسیٰ علیہ السلام اوس قدرے تیز مزاج، نیر سا نٮ۪بر ییٚتھٮ۪ن، یورٕ کیٛاہ کرنہِ آیکھ؟ حضرت جبرائیل علیہ الصلوۃ والسلام آے رۄب سُنٛد پیغام، اے موسیٰ، ژےٚ کیٛازِ کوٚڑتھ یہِ زٔنۍ پننہِ دربارٕ منٛز نٮ۪بر؟ حضرت موسیٰ ہن فرموس، بہٕ کِتھ کٲٹھۍ کرٕ برداشت، یہِ زٔنۍ چھِ دپان مےٚ چھُ یُتھ گۄناہ کوٚرمُت۔ أمۍ کِتھ کٲٹھۍ کوٚر یُتھ گۄناہ؟ أمِس گٔے نا رۄب سٕنٛز غٲرت برونٛٹھ کُن کھڑا کینٛہہ؟ رۄبس برونٛٹھ کَنہِ کِتھ کٲٹھۍ کٔرٕن نافرمٲنی؟ دوٚپنس، تس گوٚوُس وۄنۍ گۄناہ، یہِ آیہِ مسلہٕ حل ژھانٛڈنہٕ خٲطرٕ۔ اے موسیٰ، بہٕ ونہٕ یا چٲنِس معاشرس منٛز چھُ امہِ کھۄتہٕ تہِ بٔڑۍ بار گۄناہ گار موٗجوٗد۔ کتاب الکبائرس اندر چھِ حکایت موٗجوٗد۔ حضرت موسیٰ علیہ الصلوۃ بزبانِ حال، ہے، کِتھ کٲٹھۍ ہیٚکن اَمہِ کھۄتہٕ تہِ بٔڑۍ بار گۄناہ گار موٗجوٗد؟ دوٚپنَس، زَنہِ کوٚر بدکٲری، أمِس چھُ اعتراف گۄنہُک۔ أمۍ کوٚر بچہِ قتل، أمِس چھُ گۄنہُک اعتراف۔ أمِس زاو بچہِ ناپاک، أمِس چھُ گۄنہُک اعتراف۔ یہِ توبہٕ خٲطرٕ۔ اُمتس منٛز تِم لُکھ اَمہِ کھۄتہٕ تہِ بٔڑۍ بار مُجرم تہٕ گۄناہ گار، یِم عمداً قصداً نماز ترٲوِتھ ژھٕنن۔ اس سے بڑھ کر وہ گنہگار ہے۔ یِمے چھِ اَمہِ کھۄتہٕ تہِ بٔڑۍ بار گۄناہ گار۔ میرے عزیز دوستو، یہ طبقہ تو اس امت کے اندر بہت بڑا طبقہ بڑا موجود ہے۔ چھُنہ موجود؟ بدکارس چھِ ییٚتہِ یہِ ہسا لعنتان، قٲتلس چھِ ییٚتہِ لعنتان، حرام زاد بچس چھِ لعنتان، لیکن بے نمٲزِس چھِنہٕ ییٚتہِ لعنتان۔ رسول رحمت علیہ السلام فرمو، اکھ وقت واتہِ میٲنِس اُمتس بنن تِم حکمران، تِم آسن وقتٕکۍ حکمران تہِ، تِمن آسہِ سورُے رُت، مگر نماز آسن نہٕ وقتس پٮ۪ٹھ پران۔ یِم آسن میانہِ اُمت کیو حکمرانو منٛز بدترین حکمران، یِمن پٮ۪ٹھ 24 گھنٹہٕ لعنت آسہِ وسان، یِمن آسہِ اکے بُرٕ عمل، یِم آسن نہٕ نماز وقتس پٮ۪ٹھ پران، پران تہٕ آسن، پران تہٕ بلا وجہ نماز قضا کرٕنۍ۔ اکھ گٔے نماز نہ پرٕنۍ، بیٛاکھ گٔے نماز قضا کرٕنۍ، بہٕ پرٕ مگر بیٚیِس وقتس اندر۔ حضورو فرموو، یہِ چھُ لعنتٕچ عمل، فویل للمصلین۔ یہِ کُس چھُ بیان کران؟ تبٲہی تہٕ بربٲدی، ہلاکت تہٕ وٲل تتھ نمٲزِ طبقس، الذین هم عن صلاتهم، یِم نماز آسن پران سستی سان۔ قد افلح المؤمنون الذین هم فی صلاتهم خاشعون۔ تحقیق کامیاب تہٕ کامران نمازن ہُنٛد سُہ طبقہٕ، یِم نماز آسن پران خشوع تہٕ خضوع سان۔ خشوع خضوع کیٛاہ گوٚو؟ توجہ الی اللہ۔ أمِس آسہِ نہٕ منٛزس کٕہٕنۍ چیٖز رُکاوٹ بنان۔ نہ حظ، سُہ کتہِ گوٚو پتہٕ دُکانن ہُنٛد حساب؟ سُہ کتہِ گوٚو پتہٕ مہرازس مہرنہِ ہُنٛد یہِ آسان ذہنس منٛز خیال؟ مےٚ کوٗتاہ چھُ بینکس منٛز تہٕ تمیُک حساب کرُن، ہُمۍ کوٗتاہ نیوٗ تہٕ مےٚ کوٗتاہ چھُ، یہِ تصورٕے چھُنہٕ۔ یِمن توجہ یوٗتاہ غٲلب چھُ کہِ یِم چھِ کُکُن، یِمن چھُنہٕ نمازِ بغٲر کٕہٕنۍ برونٛٹھ کُن۔ یِم چھِ کامیاب تہٕ کامران۔ رسول رحمت علیہ السلام فرموو، نمازِ ہُنٛد اصل روح چھُ خشوع تہٕ خضوع۔ ان الصلاۃ تنہا عن الفحشاء۔ یہِ چھُ سٲنۍ خطیب حضرات کتھ منٛز پران؟ یہِ چھُ سانٮ۪ن بُزرگن، پٔڑیٖنن، ان پڑھن سارنٕے یاد۔ اچھا، بھوپال اوس اکھ نوجوان پران، 2014-15ٕچ کتھ چھِ کہِ یہِ چھُ مےٚ فون کران، بہٕ اوسُس تِمن دۄہن نیٚبرٕ پران یونیورسٹی۔ دوٚپُن، تہٕ حظ قرآن پاکس منٛز چھِ اکھ آیت اکھ، ان الصلاۃ تنہا عن الفحشاء۔ امیُک مطلب چھِ أسۍ کڑان، اتھ چھِ زٕ مطلب۔ اکھ گوٚو کٲشُر پرن وول یُس گرِ بِہِتھ، تٔمۍ دوٚپُن، یہِ اوس نٮ۪ماز پران یہِ نفرا، مگر یہِ اوس کُنہِ زٔنۍ پران۔ کیٛاہ اوس پران؟ کُنہِ زٔنۍ۔ أمِس ووٚن اَکہِ دۄہ مٲلۍ اَن پَڑھن، دوٚپُس، "ژٕ کیٛازِ چھُکھ کُنہِ زٔنۍ نٮ۪ماز پَران؟" دوٚپنَس، "قرآن پاکَس منٛز چھُ نٮ۪ماز چھِ کیٛاہ؟ کُنہِ زٔنۍ پَرٕنۍ۔" أمِس دوٚپ، "بہٕ چھُس اَن پَڑھ، مگر آز تام چھُنہٕ مےٚ تہِ یہِ بوٗزمُت۔ مولوی دۄہَے دَپان، جماعت، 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 ژٕ کیٛاہ وَنان؟" دوٚپُن، "قرآن پاکَس منٛز چھُ۔" یُتھُے أمِس آو وَننہٕ، "یہِ کَتہِ؟" دوٚپُن، "اِنَّ الصَّلَاةَ تَنْہَا، اِنَّ الصَّلَاةَ۔" أمۍ کُس تنہا بَنوو یہِ؟ اردو تنہا۔ دوٚپُس، "تہٕ حرام زادہ، یہِ چھُ عربی تنہا، یہِ نہ چھُ کٲشُر تنہا۔" اچھا، گوٚو ماجہِ اَکہِ دۄہ پیٖر صٲبَس سۭتۍ۔ سۄ ٲس پیٖر صٲبَس مٔنٛزۍ مٔنٛزۍ دِونٕے بَتہٕ میوٚنٛڈا۔ دوٚپنَس، "شُرۍ چھِ دَپان، ژےٚ تَری نہٕ کِہیٖنۍ۔" أمۍ پوٚر، "تبت یدا ابی لہب و تب، ما آنگنا۔" ماجہِ ہُنٛد کیٛاہ چھُ؟ آنٛگُن چھُ چون۔ ژٕ تھاو گٔنٛڈِتھ اورٕ کُس اَتھِ۔ گوٚو نا مسلہٕ حل؟ تہٕ نوجوان چھِ دَپان کہِ قرآن پاکَس منٛز چھُ آمُت، "اِنَّ الصَّلَاةَ تَنْہَا عَنِ الْفَحْشَاءِ وَالْمُنْکَرِ۔" نٮ۪مازٕے چھُ سُہ عمل تہٕ عبادت، ییٚمہِ سۭتۍ اِنسان لۄکٹہِ تہٕ بَڑِ گۄناہ نِش چھُ کیٛاہ بَچان؟ أسۍ چھِ نٮ۪ماز تہِ پَران، مگر گۄناہ تہِ چھُ موٗجوٗد۔ یہِ نوجوان چھُ مےٚ عجیٖب و غریٖب مسلہٕ پرٛژھان۔ دوٚپُن، 6 ؤری گٔے مےٚ نمازِ پنجگان تکبیٖرِ تحریمہ سان پران۔ کٔژ ؤری؟ مےٚ چھُنہٕ تکبیٖرِ تحریمہ پٮ۪وان۔ اور تہجد تہِ چھُ مےٚ 6 ؤرین پیوٚمُت، لیکن 6 ؤری ہٮ۪تھ چھُس بہٕ پٔتمِس أکِس گۄناہس اندر مُبتلا، بہٕ چھُس نہٕ تَمہِ منٛز نیران۔ اگر قرآن پاکُک وعدٕ چھُ کہِ نماز چھِ انسانس بُرٲیو نِش بچان، بہٕ کیٛازِ چھُس تَمہِ گۄناہ منٛز نیران؟ سوال کوٗتاہ خطرناک چھُ۔ یہِ چھُ بظٲہِر کَتھ سۭتۍ ٹکران؟ یہِ چھُ مےٚ نوجوان دَپان، اَسہِ حظ چھُ پروفیسر صٲب اکھ، سُہ چھُ دہری، ایتھِسٹ۔ یُتھُے بہٕ تٔمِس اَکہِ دۄہ گوٚوُس یہِ چیٖز وَننہِ، تٔمۍ دوٚپ، "ہے، قرآن پاک چھُ اَپُز سورُے، چٲنۍ نٮ۪ماز چھِ پوٚز۔ یہِ چھُ قرآن پاک، کیٛازِ دہری چھُ نہ خۄدایسٕے مانان، نہ خۄداے سٕنٛدِس کلامَس۔ لہذا چٲنۍ نٮ۪ماز چھِ ٹھیٖک، ژھٕن قرآن پاک یَلہٕ۔" مگر اوس مُسلمان گرانُک، أمِس گوٚو تھوڑا احساس، کَتہِ اوٚنُن میون نمبر۔ تہٕ یُتھُے أمۍ نوجوانَن یہِ مسلہٕ مےٚ پرٛژھ، بہٕ رُکیوس پۄہرَس کھنٛڈَس، اور مےٚ پیوٚو مسلہٕ اَکھ یاد۔ سُہ مسلہٕ کَرہو بہٕ تۄہہِ عرض کہِ اَسہِ سۭتۍ کیٛاہ چھُ گژھان۔ نماز پڑھنے کے باوجود أسۍ کیٛازِ پریشان؟ نماز پڑھنے کے باوجود أسۍ کیٛازِ گۄناہن اندر مبتلا؟ نماز پرنہٕ باوجود سانٮ۪ن أچھن کیٛازِ گژھان بدنگٲہی؟ نماز پرنہٕ باوجود کیٛازِ چھُنہٕ میون اَتھٕ ژوٗرِ نِش بچان؟ ییٚلہِ أسۍ نماز تہِ پران، 60 ؤری گٔے نماز پران، بہٕ کیٛازِ چھُس نہٕ گۄناہو نِش پتھ روزان؟ أمِس نوجوانس، مےٚ دوٚپُس، بوز حظ مسلہٕ، بہٕ کرے ژےٚ مثال اکھ عرض، ژےٚ ہیٚکی آیت اصل پٲٹھۍ مسلہٕ سمجھِتھ۔ وَنہٕ پوہَس ووت، جُلَے ووت، اگست ووت، تۄہہِ کوٚر ییٚتہِ ساروی اِرادٕ کہِ أسۍ ہسا کَرو سیٖرت کانفرنس۔ تۄہہِ بُلٲیِو علماء، کینٛہہ چھِ مِزاجن نرم آسان، کینٛہہ چھِ آسان گرم۔ آفتاب چھُ بالکل کلس پٮ۪ٹھ، سایبان چھُنہٕ کلس کینٛہہ، آفتاب چھُ اسہِ وٕچھان، أسۍ چھِ تٔمِس وٕچھان۔ اکھ عالم چھُ سُہ، ییٚمِس قدرے جذبات چھِ زیادٕ پہن، تٔمِس چھِ نٔرۍ کھٔڑمٕتۍ کوٚت؟ تٔمِس چھُ 2.5 گھنٹن ایگریمنٹ گوٚمُت تقریر کرنس۔ یُتھُے یہِ گرمیو، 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 زٮ۪و درٛاے پھٕٹِتھ، أمۍ کوٚر نوجوانس أکِس اِشارٕ ترٛیش۔ تۄہہِ چھا میٲنۍ مثال سمجھ یِوان؟ یہِ گوٚو دَوان دَوان ماجہِ۔ دوٚپنَس، "موجے، مولوی صٲب چھُ گرمیومُت۔" تٔمۍ ژھٲڑ۔ ماجہِ دوٚپُس، "مےٚ وولُے وٕنۍ ہیٖٹرٕ پٮ۪ٹھ کیٛاہ؟ ترٛیش، گرم گرم ترٛیشہِ گِلاس۔ کیٛاہ نِس؟ ییٚلہِ مولوی صٲب گرم چھُ، ژٕ کیٛاہ نِس؟" یُتھُے یہِ نوجوان گرم ترٛیشہِ گِلاس ہٮ۪تھ آو، مولوی صٲبن وُچھ، یُتھُے تٔمۍ گِلاسَس تھپھ کٔر، أمۍ تھوٚو گِلاس پتھر، چوٚوُن نہٕ۔ یُتھُے سٕژن وٲژ شیٖتس پٮ۪ٹھ، أمۍ کوٚر بیٚیِس اِشارٕ، سُہ تہِ گوٚو دَوان دَوان۔ أمۍ ووٚن ماجہِ، "مولوی صٲب چھُ نخرٕ کران، سُہ چھُنہٕ چٮ۪وان، سُہ چھُنہٕ مۄنٛڈان یورٕ کینٛہہ۔" تٔمۍ کوٚر ہُہ رد، لہذا ترٛیش۔ ماجہِ دوٚپُس، "سُہ کیٛاہ تقریر کران؟" أمۍ ووٚنُس تقریرُک موضوع یِتھ کٲٹھۍ۔ دوٚپنَس، "یپٲرۍ چھُ راتھ راتھٕے سہلاب آمُت، أسۍ دِمو مولوی صٲبَس آبِ زمزم تہٕ پانَس چمو سہلاب دار۔" یہِ پانَس تہِ نیوٗ أمۍ سہلاب دار ترٛیشہِ گِلاس۔ یُتھُے مولوی صٲبَن ترٛیشہِ گِلاس وُچھ، أمۍ تھوٚو یہِ تہِ پَتھر۔ سٕژن گٔے 100س پٮ۪ٹھ۔ أمۍ کوٚر ترٛیٚیمِس اِشارٕ، "دھیان تھٲیزیو۔" یُتھُے ترٛیٚیِم گوٚو، تٔمۍ ووٚن ماجہِ، "مولوی صٲب چھُنہٕ نرمن ترٛیشہِ گِلاس۔" ماجہِ دوٚپُس، "ہُنٛدُر ترٛیشہِ گِلاس یُس کِلوٕنِس منٛز، مگر نیٖزیوس اوٚڑُے، بٔرِتھ نہٕ۔" یُتھُے أمۍ اوٚن نٮ۪صبٕے ترٛیشہِ گِلاس، سرد چھُ، ٹھنڈٕ چھُ، یُتھُے مولوی صٲبَس دِتُکھ، أمۍ تھوٚو یہِ تہِ پَتھر۔ یُتھُے 120س پٮ۪ٹھ گٔے، وۄنۍ ما گژھِ سٕژن أمۍ ہیوٚر، وۄنۍ پھٹہِ کیٛاہ؟ یا چھُ أمِس پھٹُن، یا پھاٹنٲیِو یہِ کٕمَن۔ بُتھِ پٮ۪ٹھ یی چیٖز، زٕے چیٖز گژھن۔ تہٕ یُتھُے لاسٹٕچ حد ووت، أمۍ کوٚر ژوٗرمِس اِشارٕ۔ سُہ گوٚو دَوان دَوان۔ أمۍ ووٚن أمۍ اولادَن ماجہِ، دوٚپُس، "ہے، مولوی صٲب چھُنہٕ کٲنٛسہِ ہُنٛد رَٹان کَران، مسلہٕ کیٛاہ چھُ؟" ماجہِ دوٚپُس، "تقریر کیٛاہ چھُ چلان؟" دوٚپنَس، "تقریرَس چھُ عنوان تیُتھ، تَتہِ چھِ بٔڑٕ تہِ 5 مِنٹہِ بعد نعرِ تکبیٖر کران۔ مولوی صٲبَس چھُ گِریبان یَلہٕ، نٔرۍ چھِ کوٚت کھٔتمٕتۍ، عٲرق چھِ پھیٚرِ پھیٚرِ وَسان، زٮ۪و چھِ پھٔٹِتھ درٛامٕژ، پٮ۪ٹھٕ چھُنہٕ سایبان تہِ، آفتاب چھُ ڈایریکٹ۔" ماجہِ دوٚپُس، "مےٚ کھول یہِ ناگہٕ پٮ۪ٹھ وٕنۍ ترٛیشہِ نوٚٹ، یہِ گوٚو کِلوُن ترٛیشہِ گِلاس، بٔرِتھ ترٛیشہِ گِلاس أنۍزٮ۪س۔ دٔچھنہِ سایڈٕ کٔرۍزِ گِلاسَس تھپھ، کھووُر اَتھٕ تھٲیزِ کَتھ پٮ۪ٹھ؟ تہٕ نہِ، وٕچھو۔" یُتھُے یہِ نوجوان مولوی صٲبَس نِش آو، أمۍ یُتھُے ترٛیشہِ گِلاسَس نظر ترٛٲو، تھپھ ترٛٲوٕن، یہِ بیوٗٹھ پَتھر، أمۍ کوٚر بسم اللہ الرحمن الرحیم تہٕ دُعا کوٚرُن۔ ہُم ترٛےٚ گٔے کھڑا، ہماری مانگیں پوری کرو۔ ہتہٕ حظ، اَسہِ اوٚن شراب، اَسہِ تہِ ترٛیشی۔ ساروی أنۍ نا ترٛیش۔ ژےٚ کیٛازِ روٚٹُتھ؟ یِمو منٛز چھِ کینٛہہ دِژمٕژ، ژٕ چھُکھ یِہُنٛدُے رَٹان، سون روٚٹُتھ نہٕ کینٛہہ۔ وجہ؟ مولوی صٲبَن دوٚپُکھ، نہ، نہ، تُہۍ چھِو ہر مسلَس کَنہِ سۭتۍ علاج کران۔ گۄڈٕنٮ۪تھ بوٗزِو مسلہٕ۔ تۄہہِ آووُ نہ میون عٲرق أتھی؟ میون نال مٕژراوُن آووُ نہ أتھی؟ مےٚ زٮ۪و پھٔٹِتھ درٛایہِ، بہٕ اوسُس گرٛٮ۪کناونہٕ آمُت، سُہ چھُ مےٚ گرٛٮ۪کنٲیِتھ ترٛیشہِ گِلاس پَکناوان۔ اَمہِ سۭتۍ کُس مسلہٕ گژھِ مےٚ حل پَتہٕ حظ؟ ترٛیش گِلاس چھُ یہِ، مگر اس سے میری ضرورت پوری نہیں ہو سکتی ہے۔ مےٚ چھُ 2.5 گھنٹن ایگریمنٹ تقریر کرُن۔ ییٚلہِ مےٚ أنٛدرمٕے دَزن، بہٕ واتہٕ کوٚت؟ ہسپتال۔ ییٚتہِ چھُ مےٚ 2.5 گھنٹن ہُنٛد ایگریمنٹ۔ اچھا، ییٚمۍ أکۍ اوٚن، ییٚمۍ اوٚن سہلاب دار۔ ییٚلہِ بہٕ چَمہٕ موٹر بیوٗٹھ، یِم کیٛاہ والن مےٚ؟ مٮ۪مرِ پٮ۪ٹھ۔ ہے، دھوکہٕ کوٚرُتھ اَسہِ سۭتۍ۔ ہُمۍ اوٚن ترٛیشہِ گِلاس، ہُنٛدُر اوٚن، مگر تٔمۍ اوٚن نٮ۪صبٕے۔ مےٚ گژھِ ہا کِلوٕے سۭتۍ گژھِ ہا مےٚ سیرٲبی۔ ییٚمۍ کیٛاہ اوٚن؟ بہٕ پھیٛان پھیٛان کرٕ۔ تۄہہِ أنۍوٕ ترٛٮ۪نوَے یوت ترٛیشہِ گِلاسٕے، مگر یِمو سۭتۍ گژھِ ہا نہٕ میٛٲنۍ ضروٗرت پوٗرٕ۔ ہُمۍ اوٚن ترٛیشہِ گِلاس، اَتھ منٛز آسہٕ میٛانہِ تمام ضروٗرتہٕ موٗجوٗد۔ اَمہِ موٗجوٗب کوٚر مےٚ أمۍ سُنٛد قبوٗل، تُہُنٛد آو نہٕ قبوٗل کرنہٕ۔ یہِ مثال ییٚمہِ ساتہٕ مےٚ نوجوانَس ؤنۍ، مےٚ دوٚپُس، کیٛاہ پتہ یۄس ژٕ نٮ۪ماز پران آسٮ۪کھ، یہِ آسہِ سۄ نٮ۪ماز یۄس اللہ تعالیٰ ہن اُمتس دِژ، اتھ منٛز آسہِ کُنہِ نتہٕ کُنہِ جایہِ کٔمی، سۄ کٔمی ژھانٛڈ ژٕ۔ یتھ نٮ۪مازِ پٮ۪ٹھ وعدٕ چھُ آمُت، سۄ نٮ۪ماز بچایہِ تُہۍ کٕمو نِش؟ مُمکِن چھُ اتھ نٮ۪مازِ منٛز آسہِ کُنہِ جایہِ گڑبڑ گژھان، ژٕ دِ نظر۔ أمۍ حظ ژوٚٹ فون۔ واللہ، 5 کِنہٕ 6 دۄہ گٔے، أمۍ کوٚر فون، دُعا کوٚرُن، دوٚپُن، نہ حظ، مےٚ گوٚو مسلہٕ تَمے دۄہ۔ دوٚپُن، مےٚ گٔے برابر یِم 6 دۄہ، بہٕ چھُس نہٕ تَتھ گۄناہَس اندر مُبتلا۔ مےٚ دوٚپُس، ہے، یہِ تہِ وَن وجہ کیٛاہ؟ دوٚپُن، بہٕ اوسُس صُبحن تہجد پرنہِ وۄتھان، یِم مےٚ کلاس میٹ ٲسۍ، أسۍ یَتھ ہوسٹلَس منٛز بسر کران ٲسۍ، بہٕ اوسُس تہجدَس وۄتھان، یِم ٲسۍ شۄنٛگِتھ آسان، مےٚ اوس زَن دِلَس منٛز جذبہٕ یِوان، تہٕ یِم چھِ جانوَر، اَتہِ چھُس خۄدا دوس کُسُے ہوت، بٕے ہوت۔ مےٚ اوس بار بار یہِ دِلَس اندر یِہٕنٛز بے حُرمتی یِوان دِلَس منٛز، مےٚ اوس پَنُن پان باسان خبر کیٛاہ۔ ییٚمہِ دۄہ حظ تۄہہِ یہِ مثال ؤنوٕ، مےٚ آو تَمے دۄہ ذہنَس منٛز کہِ بہٕ چھُس نہٕ یہِ عبادت رۄب سٕنٛدِ خٲطرٕ کران، میں اپنے نفس کے لیے کر رہا ہوں۔ ییٚلہِ بہٕ یِمو شیٚیو دۄہو منٛز چھُس وۄتھان صُبحن تہجد پرنہٕ خٲطرٕ، یِمن پننٮ۪ن سٲتھین چھُس بہٕ کھورن کیٛاہ دِوان؟ مۄٹھ وۄٹھ۔ البتہ ییٚمہِ ساتہٕ فرض ووت، تَمہِ ساتہٕ چھُس بہٕ تھوٚد تُلان۔ یِم 6 دۄہ وٲتۍ، بہٕ چھُس نہٕ اَتھ گۄناہَس اندر مُبتلا۔ مےٚ حظ باسیو کہِ اللہ تعالیٰ یُس نٮ۪ماز اَسہِ ژھانڈان چھُ، سۄ نٮ۪ماز چھِنہٕ أسۍ پران۔ آز باسیو مےٚ کہ وہ غلطی کیا ہے جس وجہ سے بہٕ اوسُس اتھ گۄناہس اندر کیٛاہ مبتلا۔ حالانکہ 5-6 ؤری وٲتۍ مےٚ برابر تکبیر تحریم سان نماز پران۔ ییٚمہِ ساتہٕ أسۍ دِمو پننِس پانس نظر، یِم نماز پرن وٲلۍ چھِ، تِم دِن پننہِ نمازِ نظر، خبر بہٕ تہِ ما چھُس یِژھٕے نماز پران، یۄس بہٕ نماز تہِ چھُس پران تہٕ گۄناہ تہِ چھُس نہٕ بہٕ ترٛاوان۔ اور روایتن اندر آو، حضورو فرمو، اکثر نمٲزۍ آسن تِم، ییٚمہِ ساتہٕ تِم سلام چھِ پھِران، تِہنٛز نماز چھِ ہیوٚر کھسان، سۄ چھِ کرٛہنِس پلوس یِوان ملنہٕ، سۄ چھِ یِمن بٕتھِس یِوان دِنہٕ لگٲوِتھ۔ اور لفظ چھُ آمُت، لعنت ؤسۍ تو تۄہہِ، یہِ کۄس نماز پٔرو؟ یہِ نماز تہِ چھُ لعنت کٕہٕنٛدِ خٲطرٕ بنان، بد دعا بنان۔ تو أسۍ کرو اللہ تعالیٰ ہس کُن دعا کہِ أسۍ گژھو نہٕ تِموٕے نمازِ منٛز آسٕنۍ۔ یہِ گوٚو نمازِ طبقہٕ۔ یُس نہٕ وۄنۍ نمازِ یِونٕے چھُ، تِہُنٛد مسلہٕ کیٛاہ آسہِ؟ حضوٗرو فرموو، تِم وۄتھن قیامتُک دۄہ یا تہٕ فرعونس سۭتۍ، یا تہٕ ہامانس، یا تہٕ قارونس، یا تہِ ابی ابن خلفس۔ ژورن ہُنٛد ناو کیٛازِ آو ہٮ۪نہٕ؟ قارون اوس وقتُک بوٚڑ بار مالدار۔ أمِس دیُت رۄبن تجارت۔ اکھ شخصا آو اکہِ دۄہ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام نِش۔ حضرت، میانہِ خٲطرٕ کٔرِو دعا کہِ بہٕ گوٚژھُس مالدار بنُن۔ حضرت موسیٰ فرموو، دوٚپُس، مالدٲری مہ ژھانڈ زیادٕ۔ دوٚپُس، بہٕ حض چھُس غریٖب۔ دوٚپنس، تیٚلہِ ژھانڈ تِژھٕے ییٚمہِ سۭتۍ چٲنۍ ضروٗرت پوٗرٕ۔ دوٚپُس، ٹھیٖک حض۔ یُتھُے ییٚمۍ جبہٕ اکھ گبہ آیہِ، زٕ گبہِ آیہِ، پگاہ گٔے برکت، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ تہٕ یہِ چھُ پکان پکان، وقت ووت، نمازن گٔے چھُٹی۔ ییٚمہِ ساتہٕ انتقال گژھان چھِ، رسول رحمت علیہ الصلوۃ والسلام فرموو پننِس اُمتس، تیوٗت مال و دولت مہ ژھٲنٛڈِو، یتھ سۭتۍ تُہۍ آوٕرۍ ییٖتیٛاہ گٔژھِو کہِ رۄب گژھِو مٔشِتھ۔ ہارون، یہِ ہسا اتھ کٔمِس کیٛاہ چھِ ونان؟ ہامان۔ ہامان قارون اوس ساروی کھۄتہٕ زیادٕ مال و دولت وول۔ روایتن منٛز چھُ قرآن پاک بیان کران، 60 نفر ٲسۍ تِہنٛدِ خزانہٕ کِس قُلفس یۄس کُنٛز لگان ٲس، تتھ کُنٛزِ ٲسۍ 60 نفر تُلان۔ کٔژ نفر؟ تہٕ قُلُف کوٗتاہ بوٚڑ آسہِ، تہٕ شٹر کوٗتاہ بوٚڑ آسہِ، تہٕ اتھ کیٛاہ ونو، سُہ کارخانہٕ کوٗتاہ بوٚڑ آسہِ، ییٚتہِ ییٖژاہ دولت۔ سُہ کوٚر أمۍ دولتن کوٚر سُہ خۄدایس نِش غٲفِل۔ اے مُسلمان مالدارو، یِنو کیٛاہ بٔنِو؟ اگر تُہۍ تجارتن، دُکانن، مکانن، مالن، دولتن، پراپرٹی غٲفِل کٔرِو نمازِ نِش، تُہُنٛد انجام آسہِ پگاہ کیٛاہ؟ اور یہِ چھُ فرمان واجِنۍ ہستی محمد رسول اللہ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔ اچھا، برونٛٹھ کُن، فرعون، طاقتہٕ والٮ۪ن ژےٚ ما چھُے اتھس کٮ۪تھ کینٛہہ طاقتہٕ وول چیٖز؟ لُکھ نژناوِ ہیٚکھ ژٕ، لیکن یہِ طاقت یی نہٕ پگاہ ژےٚ ہوٚتہِ بکار کینٛہہ، اگر ژٕ طاقت کے بل پر اگر آپ نے اللہ کو چھوڑ دیا۔ فرعون اوس طاقتہٕ وول، بوٚڑ بار طاقت، یوٗتاہ اوسُس طاقت ووٚنُن، انا ربکم، یہِ تہِ ووٚنُن، یوٗتاہ بوٚڑ، یوٗتاہ اوس متکبر، ییٚمۍ تۄہہِ پنُن دُنیا، ییٚمۍ تۄہہِ پنُن طاقت تہٕ جبروت رۄبس نِش غٲفِل کٔرۍ۔ ہامان، أمِس تہِ اوس دُنیٲوی عہدٕ، وقتُک منسٹر اوس، یہِ نہٕ ژےٚ پنٕنۍ کُرسی کٔمِس نِش غٲفِل کٔری؟ خۄدایَس نِش غٲفِل کٔری۔ لہذا عہدٕ دارن، مالدارن، یِتھَے کٔنۍ دُنیا دارن اور صاحبِ اولادن، ابی ابن خلف، تٔمِس ٲسۍ واریاہ اولاد۔ حضوٗرو فرموو، دیٖنہ چھُ ضروٗرت، ہتہٕ حض مےٚ چھِنہ گرِ بچہِ، تِمن چھُنہٕ مےٚ بغٲر لگان۔ ہتا نمازِ گژھٕ نہ، مےٚ ہیٚیَن نہ بچہِ گرِ ودُن، تِمو بغٲر کتہِ ہٮ۪کہٕ بہٕ روٗزِتھ؟ لہذا نماز گٔے تۄہہِ تہٕ بہٕ رچھکھ پنٕنۍ۔ یِم افراد آسن اُمتس منٛز ژورو طبقو، کینٛہہ آسن اولادن ہٕنٛدِ وجہ عبادت ژھٕنان ترٲیِتھ، کینٛہہ مال و دولت کِس وجہس، کینٛہہ عہدٕ کِس وجہس، کینٛہہ طاقتہٕ کِس وجہس پٮ۪ٹھ۔ اللہ تعالیٰ حضوٗرو فرموو، یِم وۄتھن یِم ژور طبقہٕ پگاہ میانہِ اُمتٕکۍ کٕمن سۭتۍ؟ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ یا اللہ۔ تۄہہِ کیٛاہ کتھ آیہِ وۄنۍ میٲنۍ سمجھ؟ وٕنکٮ۪ن چھُ یہِ پٔروے کِنہٕ باقٕے تہِ پٔرِو انشاءاللہ؟ ییٚتہِ چھُ کٲشُر ہر کُنہِ چیٖزس انشاءاللہ کران۔ ژوٗرو کرو انشاءاللہ۔ ڈاکھ ڈالو کیٛاہ؟ انشاءاللہ۔ ہُمن ژٹو بیر تہٕ انشاءاللہ۔ یہِ انشاءاللہ آو نہٕ ییٚتہِ کٔشیٖرِ ہُنٛد سمجھ۔ شامن چھُ انشاءاللہ، صُبحن چھُ لینٛف آسان کتھ پٮ۪ٹھ؟ انشاءاللہ بدلٲیِو، انشاءاللہ سُہ انشاءاللہ أنِو یُس تۄہہِ کوٚت واتنایِوٕ۔ دوستو، یہِ مسجد چھُ تُہنٛدِ خٲطرٕ دُعا، یہِ چھُ تُہنٛدِ خٲطرٕ رحمت۔ نہ کہِ گژھِ تیُتھ گژھُن أکِس شخصس آسہٕ گبہِ پانٛژھ، کٔژ آسہٕ؟ یہِ بوٗزِو لاسٹٕچ کتھ تہٕ اختتام۔ أمِس یِم الہ وٲلۍ چھِنہ گژھان گرٕ گرٕ، ہُہ پٔرِو نٮ۪ماز، پٔرِو نٮ۪ماز، پٔرِو نٮ۪ماز۔ یِم الہ وٲلۍ سیٚدے اَکہِ دۄہ أکِس گرس۔ یہِ اوس نہٕ گامس منٛز نٮ۪ماز پران، أمِس آسہٕ گبہِ پانٛژھ۔ أمِس کوٚر یِمو تشکیل، ہو، ژٕ یتھ جماعتس سۭتۍ چھُکھ ژٕ روز، مگر مسجد آس گژھان، نٮ۪ماز آس پران۔ أمۍ دوٚپ، پوٚز تہِ چھُ، زندگی ہُنٛد مقصدٕے چھُ یہِ۔ یہِ حض گوٚو فجر پرنہِ تہٕ اکھ گٔب مٔے۔ کیٛاہ مٔے؟ أمِس چھُ ذہنس منٛز یہِ یِوان، گٔب مٔے۔ اللہ تعالیٰ سُنٛد امتحان، یہِ چھُ چاہے جوک یا کیٛاہ، لیکن نصیحت سُنٛد۔ گٔب مٔے۔ أمِس چھُ ذہنس منٛز کہِ فجر پوٚر تہٕ ادٕے مٔے، یہِ گوٚو کوٚت؟ پیٖشنس۔ پٔتۍ کِنۍ آو فون، گٔب ہسا درٛاے دوٚیِم۔ کٔژ روزٕ؟ یِتھُے وۄنۍ یہِ دِگرس گوٚو، پٔتۍ کِنۍ آو فون، ترٛیٚیِم درٛایہِ۔ یِتھُے وۄنۍ یہِ شام، أمِس چھُ ذہنس منٛز یہِ چیٖز کہِ یہِ چھُ اَمے ٹاسہٕ گژھان۔ یُتھُے أمۍ شام پوٚر تہٕ ژوٗرِم تہِ، اَتہِ کٔژ بَجے؟ یہِ کھوٗژ وۄنۍ۔ یہِ ییٚتہِ ہو دُکان، بہٕ ہا گٔیَس نٮ۪مازِ تہٕ مکانَس ہیوٚتُن نار۔ آز تام اوسُس بہٕ گژھان، آز تام اوس نہٕ زوٚو یہِ ہسا خاندٲنی تیٖل چھٔکۍ چھٔکۍ تہِ دانَس ہٮ۪وان۔ آز ہیوٚتُن پوٗرٕ مکانسٕے سُہ تہِ کَمہِ بغٲر؟ تِلہٕ بغٲرٕے۔ کیٛازِ؟ بہٕ گوس نہٕ صُبحن نٮ۪مازِ۔ یُتھ گُمان أسۍ رۄبَس سۭتۍ کَرو، تی سَپدِ اَسہِ۔ اگر ژٕ اِنسانَس رُت گُمان کَرَکھ، ژےٚ سۭتۍ سَپدِ، بِلکُلٕے سَپدِ۔ بِلکُل سَپدِ، اگر ژٕ رۄبَس سۭتۍ رُت گُمان کَرَکھ۔ یُتھُے وۄنۍ گوٚب روٗز گانَس منٛز کُنۍ زٔنۍ، أمۍ سٕنٛز یِم سہیلیہ آسہٕ، تِم کوٚت درٛایہِ؟ اجنبی پَن، أمۍ لَجہِ کرٛٮ۪کہٕ دِنۍ۔ کیٛاہ لَجہِ دِنۍ؟ اَتھ منٛز چھِ زٕ پہلو۔ یہِ گوٚو راتھ کیُتھ گَبہِ نِش کَنَس، دوٚپمَس، "تٔے، اگر شور کوٚر، بہٕ پَرے کھۄفتَر وٕنۍ۔" کیٛاہ پَرے؟ أمِس اوس کٲشِر سۭتۍ پٮ۪ٹھ بِلکُل ذہنَس منٛز، نٮ۪مازِ سۭتۍ کیٛاہ چھُ گژھان؟ دوٚپمَس، "اگرے کھۄفتَن پوٚرُتھ، بہٕ پَرے ژور رکٲژ وٕنۍ، بہٕ سوزَتھ کوٚت؟" دوٚیِم پہلو چھُ یہِ، اگر یہِ پوٗنٛژِم نٮ۪ماز پَرِ ہا، یہِ مَرِ ہا، پَتہٕ کٔرِو أمِس صبر۔ أمِس ما میلہِ ہا پوٗرٕ زِندگی اندر یہِ أمِس روومُت اوس؟ اللہ تعالیٰ ما کَرِ ہَس تی چیٖز عطا؟ أتھۍ چھُ ذہنَس منٛز، مےٚ پٔر زٕ رکٲژ، ٹریکٹرس گوٚو کیٛاہ؟ ارے، اس کو تو ہونا تھا، اس کو تو، یہِ چھے ژےٚ پرکھ وٕنکیٚس، یہِ چھے ژےٚ کہوٹ، ژٕ کھسکھا کِنہٕ وسکھ؟ ییٚلہِ ژےٚ مُصیٖبت آوٕے، اَتھ پٮ۪ٹھ کر ژٕ صبر۔ ژٕ پَر انا للہ و انا الیہ۔ حضوٗرو فرموو، صبر کَرٮ۪کھ کُنہِ مُصیٖبتس، یا تہِ دی اللہ تعالیٰ بالکل یِہوٚے چیٖز واپس۔ اگر نہٕ یہِ چیٖز میلی، البتہ جنتُک وعدٕ چھُ۔ مےٚ روو موبایل اَکہِ دۄہ۔ 16,000 اوٚن مےٚ کالہٕ موبایل، کینٛہہ دۄہ گٔے، موبایل روو۔ سُہ اوس بیٚیِس سٔتِس۔ ییٚلہِ روو، نٮ۪مازِ اوسُس بہٕ یِتھَے کٔنۍ کَتہِ تام تہٕ مےٚ پوٚر انا للہ و انا الیہ راجعون۔ نہ اوس تَتھ سِم لٔگِتھ نہ کینٛہہ۔ 10 کِنہٕ 12 دۄہ چھُ گژھان۔ نہ اوس تَتھ منٛز فوٹو، نہ اوس تَتھ منٛز کینٛہہ، کِہیٖنۍ نہٕ، ٹوٹل کِہیٖنۍ۔ پروگرامَس اوسُس بہٕ أکِس جایہِ۔ کینٛہہ دۄہ گوٚو، سرینگرَس منٛز چھُس بہٕ پَکان، یہِ ہسا بالکل ییٚتٮ۪ن پرٛون اَڈٕ اوس، بہٕ چھُس أتھی پَکان ییٚتھۍ لِباسَس منٛز۔ ییٚتہِ مےٚ یہِ پروگرام دیُتمُت چھُ، اَتہِ اوس کُس تام نوجوان اَتے، أمۍ وُچھُس بہٕ یہِ آو دَوان دَوان۔ دوٚپُن، "ہے مولوی صٲب، مےٚ اوس تۄہہِ مسلہٕ اَکھ پرٛژھُن تہٕ مےٚ دِیِو مسلَس تُہۍ وضاحت کٔرِتھ۔ اگر کانٛہہ چیٖز کُنہِ جایہِ تُلہِ کَرِ اِنسان، اَکھ گٔے مسجد ہِنٛز سیفہٕ پھٕٹراوٕنۍ، ییٚتہِ چھُنہٕ پرٛژھنُک مسلہٕ، ییٚتہِ چھُ کٲشرٮ۪و دوٚپمُت، کھوڑِ اَتھٕ اگر کانٛہہ تُل چیٖز تہٕ اَتھ چھُنہٕ اعلان کَرُن، یہِ کَتھ چھُ اعلان؟ اگر ژٕ زیٚوِ سۭتۍ تہِ تُلکھ، تَتھ تہِ چھُے ژےٚ اعلان کَرُن۔ سمجھ چھا یِوان؟ خاندٲنی وَنان، تُل نَے کھووُر اَتھٕ۔ کیٛازِ؟ اَتھ نَے چھُ اعلان کَرُن، اعلان چھُ دٔچھنِس اَتھَس۔ یہِ چھُ مےٚ نوجوان پرٛژھان، دَپان، اگر کانٛہہ چیٖز کُنہِ جایہِ تُلنہٕ یی، تَتھ کیٛاہ چھُ حُکُم؟ یُس شرعی اعتبار چھُ، یُس 10 رۄپیو علاوٕ قۭمتی آسہِ، 50، 60، تَتھ چھُ 3 ؤرِین اعلان کَرُن۔ کٔژَن ؤرِین؟ 3 ؤرِین مٲلِک ژھانٛڈُن۔ ییٚلہِ نہٕ 3 ؤہٕرۍ تہِ مٲلِک بارِ، تیٚلہِ چھُ کٲنٛسہِ غریٖب سٕنٛز پراپرٹی بَناوُن۔ ییٚتہِ نِیَکھ مسجدن کیٛاہ ژٔٹِتھ؟ پَتہٕ کَرِ نہ تِم اعلان، کَرِ نہ، سُہ نہ چھُ مُمکِنٕے۔ مےٚ پَرنوو 2008 منٛز أکِس جایہِ تراویح، یہِ حظ ماہِ رمضانٕچ۔ شبِ قدرِ منٛز نِیَکھ ٲٹھ سوموار۔ کٔژ نِیَکھ؟ کہو چھُنہ چون ہے تراویح وٲلۍ چٲنۍ کیٛاہ؟ اچھا، تراویح پَر ژوٗر تہِ مسجد منٛز، تٔمِس چھِ پَے کُس گژھِ سوموار اَننہِ۔ سُہ تٔمۍ سٕے پَتہٕ پَتہٕ۔ ہُہ ژاو ہُکُن۔ موجے سوموار، تٔمۍ پرُژھ، چاے کَتہِ تھَن؟ چاے ژھٕنن أتھی ترٛٲوِتھ۔ شےٚ سوموار، اکھ سِنٹیکٕس، ہٕکھرِ زٕ نِیَکھ تَتھ شبِ قدر۔ اَدٕ گٔے تِمن شبِ قدر قبوٗل۔ یہِ نوجوان چھُ وَنان، مےٚ کیٛاہ کَرُن؟ مےٚ حظ تُل موبایل فلٲنۍ مسجد منٛز۔ تۄہہِ حظ ٲسِو تَمہِ دۄہ کَتہِ؟ تَتہِ پروگرامَس۔ یُس ہے، اگر ژےٚ بہٕ کَتھ وَنَے، یِم ژےٚ مُشکِل گژھی۔ دوٚپُن، وَن حظ۔ مےٚ دوٚپ، سُہ موبایل چھُ میون۔ البتہ سُہ موبایل چھُ، مگر ژٕ مہ دِ مےٚ۔ تَتھ چھِ بِلہِ ناو یہِ، دُکاندار سُنٛد ناو چھُ یہِ۔ سُہ چھُ فلٲنۍ جایہِ دُکاندارَس آمُت ہٮ۪نہٕ۔ یہِ چھُ بیٚیہِ سُنٛد اور بِلہِ ہٕنٛدِس ناوَس چھُ یہِ ترٛٲوِتھ۔ یُتھُے بِل کھولان چھُ، أمۍ وُچھ نا سورُے۔ یہِ حظ چھُ مےٚ ڈٮ۪کَس مٲنۍ کران، دوٚپُن، نہ حظ، یہِ چھُ تیٚلہِ حلال پونٛسہٕ۔ مےٚ دوٚپُس، چھا یا نہ؟ مگر مےٚ چھُ راونہٕ وِزِ پوٚرمُت کیٛاہ؟ انا للہ و انا الیہ۔ آز گوٚو مےٚ عملاً یَتھ چیٖزَس پٮ۪ٹھ تجرُبہٕ، یہِ رسول رحمت علیہ الصلوۃ والسلام فرموو، سُہ چھُنہٕ خٲرٕ نِش خٲلۍ۔ ورنہ ژےٚ کَتہِ ٲسٕے پَے مولوی صٲب سَمکھٮ۪م ہوٚتھَن؟ اَتھ اوس نہٕ بِلہِ میون ناو تہِ لیکھِتھ کینٛہہ، نہ ٲس اَتھ منٛز سِم میٲنۍ۔ یہ اللہ کا نظام ہے۔ رۄبَن تہِ ثٲبت کٔرِتھ کہِ حضوٗرَن ہٕنٛدِس یَتھ کلامَس منٛز چھُ پوٚز موٗجوٗد، اس سے بڑھ کر سچ ہماری نماز کے اندر موجود ہے۔ کروا انشاءاللہ کوٗشِش۔ سٲری حضرات ؤنِو۔ وۄنۍ کٔژ ٲسِو صُبحن نٮ۪مازِ؟ أڑۍ چھِ وَنان کہِ یِمَن چھُ پَے، ییٚتہِ چھُ لیف موٚٹ پَہمٕے آسان۔ کروا کوٗشِش انشاءاللہ۔ تُہۍ کٔرِو پَنٕنۍ مسجد آباد۔ رۄبَن چھُ فرشتن ذمہٕ دٲری تھٲومٕژ، تُہُنٛد گرِ روزِ آباد۔ اگر ییٚتہِ خلل آسہِ، بے اطمینٲنی واتہِ کوٚت؟ اللہ تعالیٰ کٔرِو تۄہہِ تہِ دستگیٖری، اللہ پاک کٔرِن مےٚ تہِ دستگیٖری۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ یا اللہ، اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد ڈر بظٲہِر، أسۍ أنۍ نہٕ یوٚتھَن کٲنٛسہِ۔ نہ چھِ ییٚتھَن رۄپیہِ تقسیٖم گژھان، نہ چھِ ییٚتھَن دولت تقسیٖم گژھان۔ ییٚتھَن چھُ بس تُہنٛدِ دیٖنُک خٲر تقسیٖم گژھو رۄبا۔ أسۍ ہے بس تٔتھۍ لالچہِ اندر آے أسۍ تُہنٛدِس گرس اندر کہِ أسۍ تہِ گژھو اُمیدوار خٲرس، أسۍ تہِ گژھو ایٖمانس اُمیدوار۔ رۄبا، أسۍ چھِ خطا کار، أسۍ چھِ نابکار، أسۍ چھِ یقیناً نالایق تہٕ نااہل، لیکن اَسہِ چھُ تُہنٛدِ دیٖنُک احترام تہٕ عزت دِلس اندر موٗجوٗد۔ رۄبا، تَمے جذبہٕ کٔرِو سٲنۍ گۄناہ معاف۔ اللہ، سٲنۍ خطا کٔرِو معاف۔ رۄبا، سانہِ لغزش کٔرِو معاف۔ اے مولا، سانہِ کوتٲہی کٔرِو معاف۔ تُہۍ چھِو یقیناً ناراض سپدیمٕتۍ، تۄہہِ چھُو ناراض گژھنُک حق، کیٛازِ کہِ أسۍ چھِنہٕ بُلٲے بُلٲے تہِ چھِنہٕ أسۍ مسجد اژنہٕ خٲطرٕ تیار۔ اے رۄبا، لیکن أسۍ ہٮ۪کو نہٕ تۄہہِ بغٲر روٗزِتھ کینٛہہ۔ اگر تُہۍ ناراض گٔیوٕ رۄبا، أسۍ گژھو تباہ تہٕ برباد۔ رۄبا، پنٕنۍ ناراضگی تُلِو دوٗر۔ یا اللہ، پنٕنۍ رضا کٔرِو عطا، پنٕنۍ رضا کٔرِو عطا۔ یا اللہ، اَسہِ کٔرِو مسجد ہُنٛد احترام عطا، اَسہِ کٔرِو مسجد ہُنٛد محبت عطا۔ اَسہِ بنٲیِو پننہِ دربارٕکۍ گداگر رۄبا، اَسہِ بنٲیِو پننہِ دربارٕکۍ گداگر رۄبا۔ اَسہِ کٔرِو نمازن ہُنٛد احترام، اَسہِ کٔرِو مسجدن ہُنٛد احترام عطا، اَسہِ کٔرِو دیٖنُک احترام عطا۔ رۄبا، اَسہِ بنٲیِو تِم مُسلمان یِمن نہٕ نمازِ بغٲر سکوٗنٕے آسہِ یِوان، یِمن نہٕ اسلام بغٲر اطمینانٕے آسہِ یِوان۔ اے اللہ، سٲنۍ تمام گۄناہ کٔرِو معاف، لۄکٕٹۍ گۄناہ کٔرِو معاف، رۄبا، بٔڑۍ گۄناہ کٔرِو معاف۔ آز تام یِم تہِ گۄناہ گٔے تِم کٔرِو معاف، رٲژ ہٕنٛدۍ گۄناہ کٔرِو معاف، دۄہلہِ ہٕنٛدۍ گۄناہ کٔرِو معاف، لۄکچارٕکۍ تہٕ بٕزرِ گۄناہ کٔرِو معاف۔ اے رۄبا، برٛونٛہہ کُن یۄس تہِ عمر آسہِ، رۄبا، نعمتِ ایمان کٔرِو عطا، مولا، نعمتِ اسلام کٔرِو عطا۔ اَسہِ گٔے غفلت، لیکن برٛونٛٹھ کُن کٔرِو سٲنۍ غفلت دوٗر۔ اَسہِ گٔے غفلت، یا اللہ، سٲنۍ غفلت کٔرِو دوٗر۔ یا اللہ، پنُن قرب کٔرِو عطا۔ اے مولا، پنٕنۍ نزدیٖکی کٔرِو عطا۔ ژےٚ کوٚرُتھ بے دیٖنن دیٖن عطا۔ رۄبا، أسۍ چھِ تیٚلہِ تہِ اُمتِ محمد صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن عملن ہٕنٛدۍ برکت کٔرِو اَسہِ دیٖن عطا۔ یا اللہ، یُس تِمو 53 ؤرین چشمانِ مُبارکو اوٚش ہور، رۄبا، تِمہِ مُبارک أچھ قطرن ہٕنٛدِ برکت، رۄبا، سٲنۍ گۄناہ کٔرِو معاف۔ سون دِل پِگلٲیِو، سون دِل بدلٲیِو، سٲنِس دِلس کٔرِو ایٖمانُک محبت عطا۔ اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين۔ اے مولا، یتھ مجلس اندر یِم تہِ ضروٗرت مند، مولا، تِہنٛز ضروٗرت کٔرِو پوٗرٕ۔ یا اللہ، نوجوان چھُ موٗجوٗد، بُزرگ چھُ موٗجوٗد، رۄبا، حالات بنے تِم کہِ پریشان چھُ وٕنکیٚس، مالدار تہِ غریٖب تہِ چھُ پریشان رۄبا، عمر دراز تہِ چھُ پریشان، نوجوان تہِ چھُ پریشان، مرد و خواتین چھِ سٲری گرن اندر پریشان۔ رۄبا، یتھ اُمتس یِم تہِ پریشٲنی تِم کٔرِو دوٗر، یِم مُصیبت حالات و بلیات چھِ تِم نِش کٔرِو حفاظت، یتھ اُمتس کٔرِو دستگیری۔ اُمتُک ریشہٕ سفید بُزرگ چھُ وٕنکیٚس ذلیل و رسوا یِوان کرنہٕ رۄبا، یِہنٛدِس عزتس کٔرِو حفاظت، یِہنٛدِس مقامس تہٕ مرتبس کٔرِو حفاظت، یِہنٛدِس ایٖمانس کٔرِو حفاظت۔ حالات چھُ وٕنکیٚس دجٲلی دور چھُ رۄبا، ایٖمانٕچ نفرت چھِ دِلس اندر دۄہ کھۄتہٕ دۄہ آسان رۄبا، أمِس دجال سٕنٛدِ فتنہٕ نِش کٔرِو حفاظت، ایٖمانُک محبت کٔرِو عطا، یِمن عمر درازن ہٕنٛزن عمرن کٔرِو برکت، صحتس کٔرِو برکت، وجاہتس کٔرِو برکت، یِم نوجوان چھِ یِہنٛزِ جوٲنی کٔرِو حفاظت۔ یا اللہ، یِمو جوانو پوٚر لیوٚکھ رۄبا، روزگار چھُکھ نہٕ دٔستیاب گژھان کینٛہہ۔ اللہ، ژٕ چھُکھ جانورن کھیاوان تہٕ چاوان، ژٕ چھُکھ خنزیٖرس کھیاوان تہٕ چاوان، ژٕ چھُکھ ہونٮ۪ن تہٕ مٔکرٮ۪ن جانورن کھیاوان تہٕ چاوان۔ رۄبا، أسۍ ہے چھِ اشرف المخلوق، أسۍ ہے چھِ چٲنِس نبی حضرت محمد عربی علیہ الصلوۃ والسلامن ہٕنٛز اُمت۔ رۄبا، یہِ نوجوان کیٛازِ فاقہٕ کھۄتہٕ مران؟ یہِ کیٛازِ فاقہٕ کشی منٛز خۄدکشی کران؟ رۄبا، أمِس نوجوانس کر حوصلہٕ عطا، أمِس کر حلال روزی عطا، برکت واجی روزی کرس عطا، أمِس کر باعزت کرسی عطا، باعزت قلم تہٕ عہدٕ کرس عطا۔ یُس مزوٗر طبقہٕ چھُ رۄبا، تِہنٛدِس صحتس کر برکت، تِہنٛزن آمدنین کر برکت، حادثاتو تہٕ بلیاتو نِش بچاو۔ رۄبا، گرن اندر سانہِ ماجہِ کورِ اکثر بیمار، اکثر پریشان۔ رۄبا، تمام بیمارن کر شفا عطا، سانٮ۪ن ماجن کر شفا عطا، سانٮ۪ن ہمشیرن کر شفا عطا، سانٮ۪ن بیٚنٮ۪ن کورٮ۪ن کر شفا عطا۔ رۄبا، یِم بُزرگ بیمار تِمن کر شفا، یِم نوجوان بیمار رۄبا تِمن کر شفا۔ أسۍ تھٔکۍ وۄنۍ ہسپتالن أنٛدۍ أنٛدۍ نٔژ نٔژ تہٕ طواف کٔرۍ کٔرۍ رۄبا، لٲنن منٛز کھڑا روٗزۍ روٗزۍ پھٕٹۍ وۄنۍ کوٚٹھۍ تہِ رۄبا، پننہِ شفا خانُک کر شفا عطا۔ ییٚتہِ نہٕ لٲن دِنٕچ ضروٗرت، ییٚتہِ نہٕ ٹکٹ ژٹنٕچ ضروٗرت، ییٚتہِ نہٕ پونٛسہٕ تہٕ دوا کھٮ۪نٕچ ضروٗرت، رۄبا پنُن شفا کر عطا، پنُن شفا کر عطا، شفاء عاجلہ دائمہ مستمرہ کر عطا۔ دوا کھیٚیہِ کھیٚیہِ چھِ أسۍ پریشان، رۄبا بس پنٕنۍ رضا کر عطا، بس پنُن شفا کٔرِو عطا مولا۔ گرن اندر چھِ سحر، گرن اندر چھِ جٲدۍ، کورِ چھِ پریشان، مرد چھِ پریشان۔ رۄبا سحر کرن والٮ۪ن کر ہدایت، یِمن سحر گوٚمُت تِمن کر حفاظت۔ رۄبا اُمتس کر حفاظت۔ یا اللہ یِمن نہٕ رشتہٕ تِمن کر صالح جوڑٕ عطا۔ یا اللہ یِمن نہٕ رشتہٕ تِمن کر صالح بٲژ عطا۔ کورٮ۪ن کر کر صالح مرد عطا، فرزند کر صالح کوٗر عطا۔ یِمن رشتہٕ گوٚمُت اولاد چھُکھ نہٕ کینٛہہ رۄبا، ژٕ چھُکھ جانورن ستھ ستھ بچہِ دِوان رۄبا۔ یِمن تہِ کر مول موج بننٕچ تمنا پوٗرٕ رۄبا، یِم تہِ بناوُن صالح مول موج، یِمن کر صالح اولاد عطا۔ اللهم حبب إلينا الإيمان وهب لنا من أزواجنا وذرياتنا قرة أعين۔ اسہِ کر تِم اولاد عطا یِم سانٮ۪ن چشمن ہٕنٛز ٹھنڈک تہٕ رونق بنن رۄبا۔ یا اللہ، اسہِ کر تِم اولاد عطا یِم نہٕ بے حیا آسن، یِم نہٕ بے شرم آسن، یِم نہٕ بے غیرت آسن، یِم نہٕ ظٲلم تہٕ جٲبر آسن، یِم نہٕ نشہٕ تہٕ شراب چٮ۪ن وٲلۍ آسن۔ اسہِ کر تِم اولاد عطا رۄبا، یِمن وٕچھِتھ شرٲبۍ تہِ ایمان قبوٗل کرن، یِمن وٕچھِتھ بے حیا با حیا بنن، یِمن وٕچھِتھ بے دیٖن دیٖندار بنن رۄبا، یِمن وٕچھِتھ بے نمٲز نمٲزۍ بنن رۄبا۔ اسہِ کر سۄ نسل عطا، أسۍ تھٔکۍ وۄنۍ گۄناہ کران کران رۄبا۔ اسہِ کھٔژ یٔڈ گۄناہ کران کران رۄبا، دِلس پیٚیہِ نحوست، دِلس پیٚیہِ بے برکتی رۄبا۔ یا اللہ، وۄنۍ کر دیٖنٕچ برکت عطا، وۄنۍ کر دیٖنُک تعلق عطا، سانٮ۪ن گرن کر با صلٲحیت اولاد عطا، پوٗرٕ معاشرس، پوٗرٕ انسانیتس کر نعمت ایمان عطا۔ حرمینس کر حفاظت، مکہ مکرمس کر حفاظت، مدینہ منورس کر حفاظت، شام و فلسطینس کر حفاظت، سانہِ وادی کر حفاظت، ییٚتہِ روزن والٮ۪ن اہل ایمانن کر حفاظت، روزن والٮ۪ن انسانن کر ہدایت، سانٮ۪ن جانورن کر حفاظت، سانٮ۪ن باغاتن کر حفاظت، سٲنِس زِراعتس کر برکت و حفاظت۔ اے رۄبا، اسہِ چھِ دِلس زٔدۍ گٔمٕتۍ مولا، حالاتو کٔرۍ أسۍ پریشان، أسۍ چھِنہٕ پنُن دِلُک خیال تہِ ہٮ۪کان کٲنٛسہِ برونٛٹھ کنہِ ؤنِتھ۔ رۄبا، اسہِ چھِ دِلس اندر خبر کۭتیاہ تمنا، ژٕ چھُکھ سانٮ۪ن دِلن وٕچھن وول، ژٕ چھُکھ پردن بغٲر تہِ، پردٕ ٲسِتھ تہِ تمام چیٖزن وٕچھن وول۔ رۄبا، ییٚتھٮ۪ن یِم تہِ ضروٗرت منٛز آسن، یِمن دِلن اندر یِم تمنا آسن، رۄبا، عرشی مدد کرُکھ عطا، رۄبا، عرشی مدد کرُکھ عطا۔ یِمن یِم تہِ نیک تمنا آسن، تِم تمنا کرُکھ پوٗرٕ۔ رۄبا، اسہِ کر عمرہ عطا، اسہِ کر حج بیت اللہ عطا، اسہِ کر نماز عطا، ریاضت کر عطا، تقوی تہجد کر عطا رۄبا، ہر خٲر کر عطا۔ یا اللہ، یہِ مسجد کرُن آباد۔ الحمدللہ چھِ آباد، عبادتن تہِ کرُن آباد، یِمن ہٕنٛدۍ گرٕ بار کر آباد، مےٚ تہِ کر رۄبا آباد۔ نیٚبرٕ کنہِ چھُ اکھ بوٚڑ بار دُنیا مۄٹھ گُزار آباد۔ یا اللہ، یِمو بزبانِ حال دُنیاہس ووٚن، یور چھُنہٕ کِہیٖنۍ عملہِ بغٲر یِوان رۄبا، یِمن تہِ کر مغفرت عطا۔ کروٹ کروٹ کرُکھ مغفرت، بال بال کرُکھ غریقِ رحمت۔ یِم زانہوکھ تِمن مغفرت، یِم نہٕ زانہوکھ تِمن مغفرت، یِمن کانٛہہ منٛگنس تِمن مغفرت، یِمن منٛگنس وٲلۍ تِمن تہِ مغفرت، یِم نہٕ پنٕنۍ تِمن مغفرت، یِم پنٕنۍ تِمن مغفرت۔ یا اللہ، تمام مسلمان امواتن کر مغفرت۔ سٲنِس گرس اندر یِم تعزیت وٲتمٕتۍ تِمن مغفرت۔ یا اللہ، میٲنِس گرس منٛز یِم تعزیت وٲتمٕتۍ تِمن مغفرت۔ یا اللہ، مےٚ تہِ کر ہدایت۔ آمین کرن والٮ۪ن کر ہدایت۔ سانٮ۪ن گرِکٮ۪ن کٔرِو ہدایت۔ رۄبا، مٲلِس ماجہِ، بیٚنہِ بایہِ، سانٮ۪ن اُستادن، سانٮ۪ن طلبہن، سانٮ۪ن دوست احبابن، پننٮ۪ن وۄپرن، مشرق، مغرب، شمال، جنوب، عرب، عجم، تمام انسانن، مسلمانن کر ہدایت عطا۔ رۄبا، یہِ مجلس بناو میانہِ ہدایتُک ذٔریعہٕ، یِمن حضراتن ہٕنٛدِ خٲطرٕ ہدایتُک ذٔریعہٕ۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين.